ونان خلف ابن خلیفہ گوٚو أمِس شخصس نِش، أکِس حکمرانس نِش دٲخل۔ أمِس کیٛاہ اوس ناو؟ سلیمان ابن حبیب۔ ٹھیٖک چھا؟ یہِ ژاو کٔمِس نِش؟ سلیمان ابن حبیب بن المہلب۔ وعنده جاریة، أمِس نِش ٲس اکھ لونڈی ٲس أمِس اَتٮ۪ن۔ ٹھیٖک چھا؟ تہٕ یقال لها البدر، أمِس ٲسۍ ونان کیٛاہ؟ بدر۔ بدر کیٛاہ گوٚو؟ زوٗن۔ أمِس اوس ناو کیٛاہ؟ زوٗن اوس أمِس ناو۔ أمِس ٲسۍ ونان بدر۔ کیٛازِ؟ من احسن الناس وجها، یہِ ٲس بڑٕ خوٗبصوٗرت۔ ٹھیٖک چھا؟ اور أمِس بادشاہس ٲس یہِ خۄش تہِ گژھان۔ ٹھیٖک چھا؟ فقال له سليمان: كيف ترى هذه الجارية؟ ونان سلیمانن ووٚن أمِس شخصس، ووٚنُس، ژےٚ کِژھ چھے یہِ جاریہ باسان، یہِ لونڈی کِژھ چھے باسان؟ ونان أمۍ ووٚن، أصلح الله الأمير، ما رأت عيناي أحسن منها قط۔ أمۍ ووٚن، ہے، اللہ تعالیٰ تھٲوِن سٲنِس أمیٖرس، حکمرانس صحت، اصلاح کٔرنس، مےٚ چھَنہٕ وٕچھمٕژ، میانیو أچھو چھَنہٕ یِژھ خوٗبصوٗرت زٔنۍ وٕچھمٕژ کِہیٖنۍ۔ فقال له: خذ بيدها۔ ونان أمۍ ووٚن أمِس، نیر، نِن یہِ، کر أمِس سۭتۍ نکاح۔ یہِ گٔے ژےٚ۔ کر ژٕ أمِس سۭتۍ نکاح۔ أمۍ ووٚنُس، یہِ چھِ خوٗبصوٗرت، دوٚپنَس، یہِ گٔے ژےٚ۔ فقال: ما كنت لأفجع الأمير بها۔ أمۍ ووٚنُن، نے، بہٕ کرن نہٕ اَمہِ ذٔریعہٕ، ییٚلہِ أمۍ ووٚن، بہٕ کرن نہٕ أمیٖر اَمہِ ذٔریعہٕ، یعنی حکمران کرن نہٕ اَمہِ ذٔریعہٕ بہٕ یہِ ناراض، غمگیٖن کینٛہہ۔ مطلب کیٛاہ چھُ؟ یعنی مطلب یہِ چھُو تۄہہِ پسنٛد۔ اگر بہٕ یہِ نِمن، تۄہہِ گژھیو اَمہِ سۭتۍ غم۔ اس لیے بہٕ چھُس نہٕ یژھان تُہۍ غمگیٖن کرٕنۍ، بہٕ نِمن نہٕ یہِ کِہیٖنۍ تہِ۔ اچھا۔ وقد رأيت شدة عجبه بها، حالانکہ مےٚ وُچھ کہِ یعنی حکمران چھُ أمِس، یُس یہِ حاکم اوس، یہِ چھُ بڑٕ، أمِس چھُ یہِ خۄش گژھان۔ ٹھیٖک چھا؟ اس لیے یہِ گژھِ غمگیٖن اگر یہِ أمِس مےٚ دی۔ فقال، ونان أمۍ حکمرانن ووٚنُس، ويحك، ووٚنُس، تبٲہی ٲسِن چانہِ خٲطرٕ۔ خذها على شدة عجبي بها، ووٚنُس، اگر ژےٚ یہِ خۄش تہِ چھِ گژھان، نیر نِن ژٕ، ژٕے کر أمِس سۭتۍ نکاح۔ کیٛازِ؟ وٕچھِو کیٛازِ، یہِ چھُ سانہِ خٲطرٕ نصیحت۔ ليعلم هواي أني له غالب، تاکہِ میٲنِس نفسٲنی خواہشاتن ترِ فکرِ، بہٕ چھُس تِمن پٮ۪ٹھ غالب۔ مےٚ چھِ خۄش گژھان یہِ نفسس، لیکن بہٕ چھُسے ژےٚ توتہِ ونان، ژٕے نِن یہِ۔ کیٛازِ میٲنِس نفسس گوٚژھ ترُن فکرِ کہِ مےٚ چھُ تتھ پٮ۪ٹھ غلبہٕ، سُہ چھُنہٕ مےٚ پٮ۪ٹھ غالب کِہیٖنۍ تہِ۔ آوا سمجھ؟ وأخذ بيدها، اور تٔمۍ نی پوٚتُس یہِ۔ گوٚو غرض کیٛاہ چھُ اتھ منٛز؟ یعنی اتھ منٛز چھُ یِہوٚے سانہِ خٲطرٕ۔ یہِ چھُ غلام لونڈی اوس نا آسان، گۄڈٕ ٲسۍ نا آسان، آز چھُنہٕ یہِ چیٖز۔ تۄہہِ سمجھ یِوان؟ یہِ چھُ الگ اکھ ٹاپک، لیکن سانہِ خٲطرٕ چھِ نصیحت کہِ یعنی أمۍ ووٚنُس، میٛانٮ۪ن نفسٲنی خواہشاتن گٔژھ ترُن فکرِ کہِ یہِ چھُ اَسہِ پٮ۪ٹھ غالب، أسۍ نسا چھِنہٕ أمِس پٮ۪ٹھ چلان۔ یِہوٚے گوٚژھ نا سانٮ۪ن نفسٲنی خواہشاتن ترُن فکرِ کہِ یہِ چھُ اَسہِ پٮ۪ٹھ غالب۔ نفس وَنہِ کانٛہہ چیٖز کر، أسۍ مانوس نہٕ، أسۍ وَنوس یہِ چیٖز کرو نہٕ أسۍ کِہیٖنۍ، کیٛازِ اَتھ منٛز چھِ شریعتٕچ مُخالفت گژھان۔ تۄہہِ سمجھ یِوان؟ کرو أسۍ کِنہٕ کِہیٖنۍ؟ نفس چھُ وَنان فیس بُک چلاو، تُہۍ کیٛاہ ؤنِوس؟ نہ، نہ، یہِ چھُنہٕ چلاوُن، یہِ چھُ ڈی ایکٹیویٹ کرُن، بلکہِ ڈِلیٖٹٕے ژھٕنُن کٔرِتھ۔ چھُنہ کرُن؟ تیٚلے وَنو نا أسۍ، یِم چھِ مضبوٗط نفر۔ ٹھیٖک چھا؟ پگاہ اگر کانٛہہ سرخر کرنہٕ خٲطرٕ أسۍ وَنو، ہے، أمِس چھُ نفسس پٮ۪ٹھ زبردست قابوٗ۔ چھُنہ، یہِ چھُنہٕ فیس بُک ویس بُک چلاوان کِہیٖنۍ۔ وَنان یُس ہسا نفسٲنی خواہشاتن پٮ۪ٹھ سوار چھُ آسان، نفسٲنی خواہشاتن ہٕنٛز پیروی کرن وول چھُ آسان، تٔمۍ سٕنٛز مثال چھےٚ تٔمِس سوار سٕنٛدۍ پٲٹھۍ یُس گُرِس پٮ۪ٹھ سوار چھُ، مگر سُہ گُر چھُ تیز رفتار، حدیدہ، اور بیٚیہِ کیٛاہ چھُ؟ صعب، مگر سخت۔ سخت حظ مطلب سُہ چھُنہٕ دِوان کھسنہٕ۔ جموح، اور بیٚیہِ چھُ سُہ یہِ حظ کران، ہوٚڈ کران، چھُنہ لتہٕ تُلان کانٛہہ گُر، وَنان سُہ چھُ یُتھُے۔ تُہۍ وٕچھِو تُہۍ، لا لجام له، تٔمِس چھَنہٕ لگامٕے، مطلب لگام تہِ چھَنہٕ تٔمِس لٲگِتھ۔ یُس نفسٲنی خواہشاتن ہُنٛد غلام چھُنہ آسان، سُہ چھُ تٔمِس گُرِس پٮ۪ٹھ سوار، یُس خطرناک ہۄڈل گُر چھُ، تیز رفتار چھُ، لگام چھَنہٕ تٔمِس۔ وۄنۍ کیٛاہ گژھِ أمِس؟ فيوشك أن يصرعه فرسه في خلال جريه به أو يسير به إلى مهلكة۔ قریب چھُ کہِ أمِس ژھٕنہِ یہِ گُرُے دٲرِتھ، چھُنہ ییٚلہِ نہٕ أمِس لگام تہِ چھِ کِہیٖنۍ، مطلب لگام درٛوس تہٕ أمِس چھَنہٕ تھپھ وپھ کُنہِ، یہِ پٮ۪ٹھ ہۄڈل گُر، یہِ تُلہِ وۄٹھ تہٕ کیٛاہ ژھٕنٮ۪س دٲرِتھ، نتہٕ کیٛاہ گژھِ؟ نتہٕ پکہِ یہِ تیوٗتاہ تیز، یہِ لگایہِ تٔمِس کُنہِ جایہِ، ییٚتٮ۪ن یہِ ہلاک ژھٕنہِ أمِس کٔرِتھ۔ یِہوٚے چھُ نفسٲنی خواہشاتن ہُنٛد غلام آسان۔ قال بعض العارفين: أسرع المطايا إلى الجنة الزهد في الدنيا۔ ونان جنتس کُن چھِ ساروی کھۄتہٕ تیز رفتار سوٲرۍ دُنیاہس نِش بے رغبتی کرُن، دُنیاہُک محبت نہٕ دِلس منٛز تھاوُن، یہِ چھِ تیز رفتار سوٲرۍ یۄس تۄہہِ کوٚت نِیو؟ جنتس۔ وأسرع المطايا إلى النار حب الشهوات۔ اور یُس نارس کُن آسہِ نا یژھان جلدی گژھُن، سُہ ونان، مےٚ ؤنِو جلدی وتھ، بہٕ گژھٕ ہا کتھ منٛز؟ جہنمس منٛز۔ سُہ گوٚو شہواتن ہُنٛد محبت۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ یُس أسۍ وٕچھان چھِ، یعنی یُس ابن القیم رحمۃ اللہ علیہ ذکر کران چھُ کہِ تِم کم چیٖز چھِ ییٚمہِ سۭتۍ اکھ انسان یِمو نفسٲنی خواہشاتن ہٕنٛز پیروی نِش نیرِ، اور اتھ منٛز چھُ اَسہِ وٕچھُن وۄنۍ 16ہِم نۄقطہٕ۔ ٹھیٖک چھا؟ 16تھ پوینٹ چھُ اَسہِ وٕچھُن۔ فرماوان، أن يعلم أن الهوى ما خالط شيئا إلا أفسده۔ وَنان شُرٲہِم چیٖز یُس أمِس معاوِن گژھِ نفسٲنی خواہشاتن نِش بچنس منٛز، سُہ گوٚو کہِ یہِ زانہِ کہِ یہِ نفسٲنی خواہشات ییٚلہِ تہِ کُنہِ چیٖزس سۭتۍ رلان چھِ نا، تِم چھِ تتھ خراب ژھٕنان کٔرِتھ۔ نفسٲنی خواہشاتن ہٕنٛز پیروی ییٚلہِ تہِ کُنہِ چیٖزس سۭتۍ رلان چھِ، تِم کیٛاہ چھِ تتھ ژھٕنان کٔرِتھ؟ خراب۔ فإن وقع في العلم، اگر نفسٲنی خواہشات علمس منٛز گٔے، علمِ شرعیس منٛز، أخرجه إلى البدعة والضلالة، یِم چھِ اتھ کڑان بدعتس اور گمرٲہی کُن۔ چھُنا، ییٚلہِ علمس منٛز أمِس نفسٲنی خواہشات گژھن، یہِ کیٛاہ بنہِ؟ یہِ گژھِ بدعتس کُن اور گمرٲہین کُن۔ وصار صاحبه من جملة أهل الأهواء، اور یہِ شخص چھُ بنان نفس پرست منٛز، تِہنٛزِ جماعت منٛز، یہِ چھُ بنان بدعتی، گمراہ نفر۔ کیٛازِ؟ أمۍ سٕنٛدِس علمس منٛز گوٚو نفسٲنی خواہشات شامل۔ تۄہہِ سمجھ یِوان؟ اگر یہِ علمِ شرعی سۭتۍ روزِ، تیٚلہِ گژھِ نہٕ بدعتن منٛز، لیکن اتھ منٛز ژَلان نفسٲنی خواہشات، أمِس گٔے بدعت۔ وإن وقع في الزهد، اگر نفسٲنی خواہشات زُہدس منٛز گژھن، زُہد مطلب گوٚو، کانٛہہ نفر چھُ ونان، دُنیاہُک محبت گوٚژھ نہٕ مےٚ دِلس منٛز آسُن، أمِس ژایہِ اتھ منٛز نفسٲنی خواہشاتن ہٕنٛز پیروی، أمِس کیٛاہ گژھِ؟ أخرج صاحبه إلى الرياء ومخالفة السنة۔ یِم چھِ أمِس شخصس کڑان ریاہس کُن۔ أمۍ کوٚر نا زُہد اختیار دُنیا نِشہِ، کوٚر نا؟ یہِ چھُ پتہٕ کران ریاکٲری، یہِ چھُ یہِ زُہد ہٮ۪کان پوٚتُس لُکن۔ اور بیٚیہِ چھُ یہِ پتہٕ سُنتٕچ مُخالفت کران، یعنی زُہد اوس أمِس کرُن، یہِ چھُ وۄتھان تہٕ بیٚہوان گۄپھِ منٛز۔ یہِ چھُنہٕ پتہٕ گرِکٮ۪ن ورِکٮ۪ن ہُنٛد تہِ خیال تھاوان۔ أمِس کیٛاہ گوٚو وجہ؟ أمِس ژایہِ نفسٲنی خواہشات اتھ منٛز، گوٚو زُہدس تہِ ژھٕنان چھِ یہِ خراب کٔرِتھ۔ وَإِنْ وَقَعَ فِي الْحُكْمِ، اگر فٲصلس منٛز، کانٛہہ نفر چھُ لُکن درمیان فٲصلہٕ، اگر اتھ منٛز نفسٲنی خواہشات گٔے نا أمِس دٲخل، أخرج صاحبه إلى الظلم، یہِ چھُ أمِس کڑان کوکُن؟ ظُلمس کُن۔ وصده عن الحق، یِم نفسٲنی خواہشات چھِ أمِس حق نِش رُکاوان۔ تۄہہِ سمجھ یِوان چھُنا؟ گوٚو ظُلم تہِ کمہِ ساتہٕ چھُ یہِ کران؟ ییٚلہِ نفسٕچ پیروی کران چھُ۔ وَإِنْ وَقَعَ فِي الْقِسْمَةِ، اگر وۄنۍ تقسیٖمس منٛز واقع گوٚو، أمِس چھُ کانٛہہ چیٖز تقسیٖم کرُن، خرجت عن قسمة العدل إلى قسمة الجور، یہِ چھُ عدل والہِ تقسیٖم منٛز نٮ۪بر نیران، یہِ چھُ ظُلمہٕ وٲلِس تقسیٖمس کُن گژھان، یہِ چھُنہٕ تقسیٖم تہِ صحیح کران۔ وَإِنْ وَقَعَ فِي الْوِلَايَةِ وَالْعَزْلِ، اگر وۄنۍ نفسٲنی خواہشاتن ہٕنٛز پیروی کتھ منٛز گٔے، یعنی کٲنٛسہِ چیٖز، کانٛہہ نفر ولایہ مطلب کیٛاہ گوٚو؟ یعنی سُہ یہِ گژھُن حٲصِل حکوٗمت۔ حکوٗمتس منٛز اگر گٔے أمِس یا عزل، یا آسہِ کٲنٛسہِ معزوٗل کران کٲنٛسہِ نفرس، ہا، چھِنا والان پننہِ پوسٹ پٮ۪ٹھ، اگر تتھ منٛز یہِ دٲخل گٔے، أخرج صاحبه إلى خيانة الله والمسلمين، یہِ چھُ أمِس شخصس کڑان کوکُن؟ یہِ چھُ رۄبس سۭتۍ تہِ خیانت کران اور مُسلمانن سۭتۍ۔ حيث يولي بهواه ويعزل بهواه، کیٛازِ؟ یہِ چھُ کٲنٛسہِ، یہِ حظ یہِ زیُٹھ بناوان نفسٲنی خواہشاتن تحت اور کٲنٛسہِ معزوٗل کران نفسٲنی خواہشاتن تحت۔ چھُنہ سیوٚدُے گژھان، أمِس چھُنہٕ پتہٕ شریعتٕچ پابندی چھَنہٕ أمِس آسان۔ وَإِنْ وَقَعَ فِي الْعِبَادَةِ، اگر نفسٲنی خواہشاتن ہٕنٛز پیروی کتھ منٛز گٔے؟ عبادتس منٛز۔ خرجت عن أن تكون طاعة وقربة۔ آوا سمجھ؟ یہِ چھُ پتہٕ نیران، یہِ چھُنہٕ پتہٕ اطاعت منٛز روزان۔ اگر عبادتس منٛز نفسٲنی خواہشات ژاے، یہِ ما بنہِ پتہٕ عبادت کِہیٖنۍ، یہِ بنہِ نہٕ أمِس رۄبس قریب کرن وول چیٖز۔ غرض چھُ وننُک، فما قارن شيئا إلا أفسده۔ نفسٲنی خواہشات یتھ منٛز تہِ اژن، یِم ژھٕنن اتھ خراب کٔرِتھ۔ گوٚو اگر اسہِ منٛز تہِ نفسٲنی خواہشات ژایہِ، یہِ کیٛاہ ژھٕنہِ اسہِ کٔرِتھ؟ خراب۔ أسۍ چھِ یژھان کہِ أسۍ گٔژھۍ ختم گژھٕنۍ۔ گوٚو تمہِ موٗجوٗب چھُ أکِس انسانس نفسٲنی خواہشاتن ہٕنٛز پیروی چھنہٕ کرٕنۍ کِہیٖنۍ تہِ۔ گوٚو شُرٲہِم چیٖز۔ ونان سدٲہِم، أسۍ چھِ یژھان کہِ شیطان گوٚژھ سٲنِس جسمس منٛز دٲخل گژھُن کِنہٕ کِہیٖنۍ؟ ما چھِ یژھان؟ تی چھِ ونان۔ ونان چھِ، أن يعلم أن الشيطان ليس له مدخل على ابن آدم إلا من باب هواه۔ ونان یہِ زانہِ کہِ شیطانس چھنہٕ دٲخل گژھنٕچ جایی انسانس منٛز سوائے أمۍ سٕنٛدٮ۪ن نفسٲنی خواہشاتن ہٕنٛدۍ دروازٕ۔ فإنه يطيف به من أين يدخل عليه۔ شیطان چھُ آسان أمِس گیراو کٔرِتھ نژان أنٛدۍ أنٛدۍ شخصس، بہٕ کپٲرۍ گژھٕ أمِس منٛز دٲخل؟ حتى يفسد عليه قلبه وأعماله، حتیٰ کہِ سُہ ژھٕنہِ ہا أمۍ سُنٛد دِل تہٕ اور أمۍ سٕنٛز عملہٕ خراب کٔرِتھ۔ فلا يجد، اَتٮ۪ن چھُ یہِ يجد، ہاں؟ فلا يجد مدخلا إلا من باب الهوى۔ شیطان چھُنہٕ لبان دٲخل گژھنُک دروازٕ مگر کپٲرۍ؟ نفسٲنی خواہشاتن ہٕنٛدۍ دروازٕ۔ فيسري معه سريان السم في الأعضاء۔ یہِ شیطان چھُ أمِس منٛز پتہٕ پھٔہلان، تِتھ پٲٹھۍ یِتھ پٲٹھۍ زہر چھُ پھٔہلان، یِتھ پٲٹھۍ زہر کانٛہہ کھیٚیہِ، یہِ پھٔہلہِ نہ سارنٕے تانن، تِتھے پٲٹھۍ چھُ شیطان تہِ أمۍ سٕنٛدِس جسمس منٛز دٲخل گژھان۔ گوٚو کِتھ پٲٹھۍ مگر دٲخل؟ نفسٲنی خواہش۔ اَسہِ ووٚن نا اوٚتام یہِ اَمہِ برونٛٹھ، شیطان چھُ أمِس پتہٕ لانکم کران اور پنُن غلام بناوان۔ گوٚو اس لیے أسۍ چھِنہٕ یہِ چیٖز یژھان کِہیٖنۍ تہِ، تیٚلہِ چھُ أکِس اِنسانس نفسٲنی خواہشاتو نِش بچُن۔ چھا ٹھیٖک؟ اور 18ہِم، أن الله سبحانه وتعالى جعل الهوى مضادا لما أنزله على رسوله وجعل اتباعه مقابلا لمتابعة رسله۔ ونان اللہ تعالیٰ ہن چھُ دیُتمُت قرار نفسٲنی خواہشات اپوزٹ تتھ، یہِ کینٛژھا اللہ تعالیٰ ہن نازل کوٚر رسول اللہ علیہ الصلوۃ والسلام۔ اللہ تعالیٰ ہن کوٚر نازل رسول اللہ علیہ الصلوۃ والسلام پٮ۪ٹھ شریعت۔ اللہ تعالیٰ ہن ووٚن کہِ نفسٲنی خواہشاتن ہٕنٛز پیروی چھِ تتھ مخالف، یہِ چھِ شریعتس مخالف۔ اور نفسٲنی خواہشاتن ہٕنٛز اتباع، نفسٲنی خواہشاتن پتہٕ پتہٕ پکُن، یہِ بنوو اللہ تعالیٰ ہن پیغمبرن ہٕنٛز اتباعس مقابل۔ یعنی یُس نفسٲنی خواہشاتن پتہٕ پتہٕ پکہِ، سُہ چھُنہٕ پیغمبرن ہٕنٛز اتباع کرن وول آسان کِہیٖنۍ تہِ۔ وقسم الناس إلى قسمين، اللہ تعالیٰ ہن کٔرۍ لُکن زٕ قٕسم، أتباع الوحي وأتباع الهوى۔ اکھ قٕسم گوٚو یِم وحیِچ پیروی آسان کران، وحی گٔے نا قرآن و سنت، اور دوٚیِم گٔے یِم نفسٲنی خواہشاتن ہٕنٛز پیروی آسان کران۔ وهذا كثير في القرآن كقوله تعالى، یہِ چھُ واریاہن جاین آمُت قرآنس منٛز۔ وٕچھِو، اکھ قول چھُ یہِ کہِ فَإِن لَمْ يَسْتَجِيبُوا لَكَ فَاعْلَمْ أَنَّمَا يَتَّبِعُونَ أَهْوَاءَهُمْ۔ وٕچھِو کیٛاہ وَنان چھُ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ یِم تُہُنٛد مانن کِہیٖنۍ، تیٚلہِ زٲنِو یِم چھِ نفسٲنی خواہشاتن پتہٕ پتہٕ پکان۔ مطلب کیٛاہ تھوٚو؟ یا تہٕ مانن یِم تُہُنٛد، نتہٕ کیٛاہ چھِ یِم نفسٲنی خواہشاتن ہٕنٛز پیروی کرن وٲلۍ۔ گوٚو نفسٲنی خواہشاتن ہٕنٛز پیروی کرٕنۍ چھِ رسول اللہ علیہ الصلوۃ والسلام ہٕنٛدِس پیروی مخالف۔ أسۍ کوکُن چھِ یژھان وۄنۍ گژھُن؟ رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز پیروی کُن۔ تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھِنہٕ نفسٲنی خواہشاتن ہٕنٛز پیروی کرٕنۍ۔ سیوٚدُے کتھ۔ 19ہِم، أن الله سبحانه وتعالى شبه أتباع الهوى بأخس الحيوانات صورة ومعنى۔ ونان اللہ تعالیٰ ہن چھِ دِژمٕژ یِم نفسٲنی خواہشاتن ہٕنٛز پیروی آسان نہ کران، تِمن دِژ رۄبن تشبیہ ساروی کھۄتہٕ حقیٖر جانورن کُن۔ صورت اعتبار تہِ اور معنی اعتبار تہِ چھِ تِمن لُکھ سمجھان یِم چھِ حقیٖر۔ ٹھیٖک چھا؟ اگر کانٛہہ ونان چھُ کٲنٛسہِ، اللہ تعالیٰ بچٲوِن، کانٛہہ ونہِ کٲنٛسہِ، ژٕ چھُکھ ہوٗن ہیوٗ، یہِ کیٛاہ چھُ یِوان کنسِڈر کرنہٕ؟ یہِ چھا تعریٖف أمِس یِوان کرنہٕ؟ ما چھِ یِوان کرنہٕ۔ گوٚو اس لیے غرض چھُ، انسان چھُنہٕ یہِ، انسان سٕنٛدِس ذہنسٕے منٛز چھُ کہِ یِم چھِنہٕ، یہِ حظ یہِ، اگر کانٛہہ ونہِ کٲنٛسہِ، ژٕ چھُکھ سٕہہ ہیوٗ، یہِ چھا تعریٖف کِنہٕ مذمت؟ تعریٖف چھےٚ نا، یعنی اَسہِ چھُ باسان کہِ یعنی ٹھیٖک، اَسہِ چھُ أکِس اکھ معنی اعتبار گوٚمُت اکھ یہِ چیٖز۔ آوا سمجھ؟ گوٚو اس لیے غرض چھُ، رۄبن چھِ دِژمٕژ ساروی کھۄتہٕ کیٛاہ؟ یعنی پست تریٖن جانورن سۭتۍ یِمن کمن نفسٲنی خواہشاتن ہٕنٛز یِم پیروی آسان کران، تِمن مشابہت۔ وٕچھِو تُہۍ کیٛاہ فرماوان۔ فشبههم بالكلب تارة۔ رۄبن دِژ کُنہِ ساتہٕ یِمن ہوٗنِس سۭتۍ تشبیہ۔ کمن؟ یِم نفسٲنی خواہشاتن ہٕنٛز پیروی آسان کران۔ رۄبن فرموو، یعنی یۄس یہِ آیت چھےٚ نا، یہِ چھِ سورہ اعرافٕچ آیت۔ کمِچ؟ سورة الاعراف۔ یُس اَسہِ اَمہِ برونٛٹھ وۄنۍ نا اَسہِ، فَإِن لَمْ يَسْتَجِيبُوا لَكَ، سۄ چھِ سورہ قصصٕچ آیت۔ پتہٕ تھٲیزیو لیکھِتھ، ہاں؟ سورہ قصص آیت نمبر 50۔ یُس وۄنۍ یہِ چھےٚ نا کۄس ہِش؟ سورہ اعراف، یہِ چھِ آیت نمبر 176۔ 176۔ اَڑٮ۪ن ما چھُ تران فِکرِ یہِ انگریزی، کٲشُر؟ تۄہہِ سمجھ یِوان کیٛاہ فرموو رۄبن؟ یُس یہِ سورہ اعرافٕچ آیت چھےٚ نا، اللہ تعالیٰ فرماوان چھُ اَتٮ۪ن سورہ اعرافس منٛز، یعنی وَاتْلُ عَلَيْهِمْ نَبَأَ الَّذِي، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن پٮ۪ٹھ کٔرِو تلاوت تٔمۍ سٕنٛز قصہٕ، الَّذِي آتَيْنَاهُ آيَاتِنَا، ییٚمِس اَسہِ پننہِ آیتہٕ آسہٕ عطا کٔرمٕژ، علم اوسُس عطا کوٚرمُت۔ آوا سمجھ؟ تۄہہِ سمجھ یِوان؟ تٔمِس آسہٕ کیٛاہ فرماوان چھُ اللہ تعالیٰ؟ تٔمِس آسہٕ کیٛاہ آسہِ اَسہِ کٔرمٕژ؟ آیات عطا۔ فانسلخ منها، سُہ درٛاو تِمو رۄب سٕنٛدِ علمہٕ منٛزٕے نٮ۪بر۔ ٹھیٖک چھا؟ واتبعہ الشیطان، اور شیطانن بنوو سُہ پنُن کیٛاہ؟ پنُن پیروکار۔ تۄہہِ سمجھ یِوان؟ پتہٕ چھُ رۄب فرماوان، "ولو شئنا لرفعناه بها"، اگر أسۍ یژھو، أسۍ کرہو أمِس بُلندی عطا یِمو آیاتو ذٔریعہٕ۔ "ولكنه أخلد إلى الأرض"، یِہوٚے چھُ ییٚتٮ۪ن۔ "ولكنه أخلد إلى"، لیکن سُہ ہسا ووت زٔمیٖنسٕے کُن، یعنی تٔمۍ کٔر پننٮ۪ن نفسٲنی خواہشاتن ہٕنٛز پیروی۔ سُہ گوٚو دُنیا پرستی کُن۔ "واتبع هواه"، تٔمۍ کٔمِچ پیروی کٔر؟ نفسٲنی خواہشاتن ہٕنٛز۔ "فمثله كمثل الكلب"، أمۍ سٕنٛز مثال چھِ ہوٗنۍ سٕنٛز مثال۔ یُس کمن ہٕنٛز پیروی کرِ؟ نفسٲنی۔ اتھ متعلق چھِ ونان علماء، ونان، یہِ چھُ پرٛٮ۪تھ کانٛہہ، یعنی سُہ شخص ییٚمِس کیٛاہ اللہ تعالیٰ ہن ایمان عطا کوٚر اور تٔمۍ ترٛوو پتہٕ سُہ أتھی اور سُہ گوٚو نفسٲنی خواہشاتن ہٕنٛز غلام بنیو سُہ۔ گوٚو رۄبن کتھ سۭتۍ دِژ أمِس مشابہت؟ ہوٗنِس سۭتۍ۔ پتہٕ چھُ رۄب فرمان، "إن تحمل عليه يلهث أو تتركه يلهث"۔ اگر ژٕ ہوٗنِس لگاوکھ کٔنۍ، تٔمِس چھُ توتہِ زٮ۪و آسان کیٛاہ؟ نٮ۪بر۔ اور اگر نہٕ لگاوہس، توتہِ چھِ کیٛاہ آسان تٔمِس؟ ٹھیٖک چھا؟ یِتھے پٲٹھۍ گوٚو أمِس نفرس، أمۍ ترٛوو قرآن و سُنت أتھی، یہِ جُکیو کتھ کُن؟ دُنیاہس کُن اور نفسٲنی خواہشاتن ہٕنٛز پیروی کُن۔ گوٚو کٔمِس سۭتۍ آیہِ مثال دِنہٕ؟ گوٚو اگر أسۍ تہِ نفسٲنی خواہشاتن ہٕنٛز پیروی کرو، اَسہِ تہِ کٔمِس سۭتۍ آیہِ تیٚلہِ مشابہت دِنہٕ؟ ہوٗنِس سۭتۍ۔ أسۍ چھا یژھان اَسہِ گٔژھ یِنۍ مثال دِنہٕ؟ یہِ چھُ تھاوُن خیال۔ یِتھے پٲٹھۍ گوٚو اللہ تعالیٰ ہن دِژ کُنہِ ساتہٕ ہوٗنِس سۭتۍ مثال۔ اچھا، بیٚیہِ کٔمِس سۭتۍ؟ وبالحمر تارة، اور کُنہِ ساتہٕ کمن سۭتۍ؟ کھر۔ اگر کٲنٛسہِ وَنو، "ژٕ چھُکھ کھر ہیوٗ"، یہِ چھا أمِس تعریٖف یِوان کرنہٕ کِنہٕ مذمت؟ سُہ أمِس دِژ کھرس سۭتۍ۔ رۄبن فرموو، "كأنهم حمر مستنفرة فرت من قسورة"۔ زن تہِ ہسا چھِ یِم کیٛاہ؟ یعنی ژلن وٲلۍ کھر، یِم سٕہس نِش ژلان چھِ۔ کُفارن آیہِ اَتٮ۪ن مثال دِنہٕ، یِم نفسٲنی خواہشاتن ہٕنٛز پیروی کران چھِ۔ گوٚو ٹھیٖک، رۄبن دِژ یِمن مثال کمن سۭتۍ؟ ہوٗنِس سۭتۍ مثال اور کھرٕ سٕنٛز مثال۔ اچھا، وقلب صورهم إلى صورة القردة والخنازير تارة۔ ونان، اور کُنہِ ساتہٕ بدلایہِ اللہ تعالیٰ ہن یِہٕنٛز صوٗرتٕے کوکُن؟ یعنی یِمن پنزن ہٕنٛز صوٗرت بناینکھ اور بیٚیہِ خنزیٖرن ہٕنٛز صوٗرت بناینکھ۔ چھُنہ بنی اسرائیلس منٛز ٲسۍ نا، تۄہہِ سُہ قصہٕ چھُنہ، سُہ چھُ قرآنس منٛز۔ تِمن فرموو رۄبن یہِ، فرموونکھ کہِ بٹوارِ دۄہ رٔٹۍزیو نہٕ گاڈٕ کِہیٖنۍ، بٹوارِ دۄہ چھنہٕ گاڈٕ رٹنہِ کِہیٖنۍ۔ لیکن بٹوارِ دۄہٕے آسہٕ زیادٕ گاڈٕ یِوان۔ یہِ ٲس نا آزمٲیش یِہِنٛدِ خٲطرٕ؟ آزمٲیش چھِنہ أتھۍ وَنان۔ ییٚلہِ أمِس چاہت چھِ غیر محرمس کُن وٕچھنٕچ، أمِس آو وَننہٕ مہ وٕچھ۔ ٹھیٖک چھا؟ اگر یہِ اَمہِ ساتہٕ وٕچھِ نہٕ کِہیٖنۍ، یِہوٚے چھِ أمِس، أمِس مِلہِ زیادٕ اجر۔ تِتھَے پٲٹھۍ یِمن کیٛاہ ووٚنُکھ؟ بٹوارِ دۄہ چھَنہٕ گاڈٕ رَٹنہِ کِہیٖنۍ تہِ۔ یِم اَمے دۄہ آسہٕ مگر گاڈٕ یِوان۔ یِمو کیٛاہ کٔر کٲم چالٲکی؟ یِمو کیٛاہ کوٚر؟ یِمو رٔٹۍ، یِم ٲسۍ جمعہ دۄہٕے تھاوان تَتھ دوٚب ہی کھٔنِتھ یا زال تھاوان ترٛٲوِتھ۔ کَمہِ دۄہ؟ پَتہٕ ٲسۍ نہٕ گژھان بٹوارِ دۄہ، پَتہٕ ٲسۍ آتھوارِ دۄہ گژھان تہٕ اَنان گاڈٕ۔ لُکھ کیٛاہ وَنہٕ ہن؟ وَنہٕ ہن، ہے، یِمو نے رَٹہِ ہے بِچاریو بٹوارِ دۄہ گاڈٕ۔ گوٚو، یِم ٲسۍ پَنٕنۍ حرام کٲم کران، لیکن باسان، ہاوان ٲسۍ یہِ کیٛاہ چھِ؟ حلال۔ رۄبن بنٲے یِمن پٔنٛزۍ۔ کیٛاہ بنٲینکھ؟ کیٛازِ؟ وَنان پوٚنٛز چھُ آسان اِنسانس سۭتۍ مُشابہت تھاوان، لیکن اِنسان چھُنہٕ۔ یِتھ پٲٹھۍ یِم حرام کٲم ٲسۍ کران، لیکن باسان ٲس نہٕ، لیکن تِتھے پٲٹھۍ کٔر یِمن رۄبن تِژھٕے شکل۔ تۄہہِ سمجھ یِوان؟ الجزاء من جنس العمل، یُتھ یہِ عمل کرِ، تیُتھُے چھُ أمِس کیٛاہ مِلان؟ جزا۔ تِتھے پٲٹھۍ چھُنہ کانٛہہ چھُ آسان یِہوٚے حرام کٲری کران، سُہ چھُ اتھ بدل بدل ناو دِوان۔ مطلب، شرابس تہِ چھُ ناو دِلُک سکوٗن۔ اتھ ما گژھِ چینج امہِ سۭتۍ؟ اتھ ما گژھِ؟ کانٛہہ چھُ ونان، یعنی کانٛہہ چھُ آسان یِہوٚے حرام ریلیشن شپس منٛز، ونان، أسۍ بناوو پتہٕ یہِ حلال۔ أسۍ چھِ اکھ أکِس تہجدس خٲطرٕ تُلان۔ چھُنہ ونان؟ چھُنہ ونان؟ أمِس چھُنہ شیطان اپٲری یِوان۔ گوٚو اس لیے غرض چھُ، گوٚو أمِس تہِ چھُ، یہِ چھُ نفسٲنی خواہش ہٕنٛز پیروی۔ گوٚو رۄبن کیٛاہ، یعنی اکھ آیہِ یِمن بُرٕ مثال دِنہٕ، اور دوٚیِم رۄبن بدلٲے تہِ یِم پنٛزٮ۪ن تہٕ بیٚیہِ کمن؟ خنزیٖرن۔ تۄہہِ سمجھ یِوان؟ یعنی یِم أزِکۍ پٔنٛزۍ چھِنہ بیٚیہِ أزِکۍ خنزیٖر، تِم چھِنہٕ تِم کینٛہہ۔ کیٛازِ یِمن اللہ تعالیٰ اوس نا صوٗرت کران مسخ بیٚیِس صوٗرتس منٛز، تِم ٲسۍ پتہٕ ترٛےٚ دۄہ گٔژھِتھ گُزران۔ اور تِہُنٛد نسل اوس نہٕ پتہٕ برونٛٹھ کُن پکان کانٛہہ۔ ما وۄنۍ پٔنٛزۍ تہٕ، یعنی یِم چھِ تَمہِ ساتہٕ ٲسمٕتۍ، پٔنٛزۍ اور خنزیٖر ٲسۍ، لیکن ہُمن تہِ آیہِ پوٚتُس یِژھٕے شکل کرنہٕ۔ أسۍ وَنو نہٕ یِم أزِکۍ پٔنٛزۍ اور باقٕے چھِ، تِم چھِ تِمے یِم تَمہِ ساتہٕ تبدیٖل آیہِ کرنہٕ۔ نہ، تِم چھِنہٕ یِم، یِم ٲسۍ تَمہِ ساتہٕ تہِ پٔنٛزۍ اور باقٕے، لیکن تِمن آیہِ تِژھٕے شکل کرنہٕ۔ تۄہہِ سمجھ یِوان؟ بہٕ اوسُس اوترٕ گرِ حظ وَنان، اوسُس وَنان بہٕ یِہوٚے یِمن کہِ أسۍ چھِ کران یِہوٚے ڈِسکس کہِ تِمن آیہِ پٔنٛزۍ تہٕ یِم بناونہٕ، لیکن یِم أزِکۍ پٔنٛزۍ چھِنہٕ تِہُنٛد نسل کِہیٖنۍ تہِ۔ تَمہِ ساتہٕ تہِ چھِ پٔنٛزۍ ٲسمٕتۍ۔ مےٚ چھُنہ کوٗر، تٔمِس چھُ ناو طُلیبہ، سۄ چھِ 5 ؤرِش وۄنۍ، ہا؟ آ۔ ٹھیٖک چھا؟ تٔمِس، سۄ ٲس وَنان، تٔمِس کوٚر پَتہٕ سوال، أسۍ چھِنہ کران پَتہٕ شُرۍ سوال، سۄ وَنان، مےٚ اوس سوال اکھ، سۄ ٲس وَنان، مےٚ ووٚنُس، دوٚپمَس، کیٛاہ سوال؟ وَنان، یُتھُے تُہۍ لۄکٕٹۍ ٲسِو، تَمہِ ساتہٕ ٲسیا پٔنٛزۍ؟ مطلب، تٔمِس باسیو، مےٚ ووٚن نا بنی اسرائیل وِزِ ٲسۍ۔ سۄ وَنان، تُہٕنٛدِ زٮ۪نہٕ وِزِ ٲسیا کِنہٕ کِہیٖنۍ تہِ؟ تٔمِس باسیو یِہوٚے زبردست اِمپاٹنٹ سوال۔ چھُنہ تٔمۍ توتہِ سوٗنٛچ تٔمۍ مگر یا گوٚو بہرحال۔ اوترٕ اوسُس بہٕ وَنان أمِس نیٚچوِس، اوسُس بہٕ وَنان حسین، ووٚنمَس، یہِ، یِم ہانٛگُل چھُنہ ہانٛگُل؟ ہانٛگُل چھُنہ مطلب اٮ۪نڈینجٲرڈ سپیٖشیٖزَن منٛز یِوان، یِم یعنی کٔژٕے تام چھِ، یِم ہٮ۪کَن ختم تہِ گٔژھِتھ۔ تٔمۍ بوٗز نہ، ووٚنُن، یہِ کیٛاہ گوٚو اٮ۪نڈینجٲرڈ؟ ووٚنمَس، ہے، یِم گژھن، یِم چھِ واریاہ، یِم چھِ ختم گژھنَس تیار۔ وۄنۍ آو تٔمِس مامتُر بوے، سُہ وَنان پَتہٕ تٔمِس، ژےٚ چھے پَتہ یِم، سُہ اوس وَنان، ٲس پَتہٕ اِنفارمیشن کران سٔرکُلیٹ، تھٮ۪کان، ژےٚ چھے پَتہ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ یہِ۔ سُہ تہِ اوس پَتہٕ بوزان دھیان سان۔ تٔمۍ تہِ آسہِ پھٔہلومُت واریاہ کینٛہہ۔ وۄنۍ غرض چھُ کہِ یہِ کٔژِم اوس؟ 18ہِم، 19ہِم کہِ اللہ تعالیٰ ہن چھِ یِمن ساروی کھۄتہٕ بدتریٖن، یِمن، یعنی پستریٖن جانورن سۭتۍ تشبیہ دِژمٕژ، اور بیٚیہِ چھِ یِوان وۄنۍ تبدیٖل تہِ کرنہٕ یِہٕنٛز صوٗرت۔ کمن؟ یِم نفسٲنی خواہشاتن ہٕنٛز پیروی آسن۔ أسۍ چھا یژھان کہِ اللہ تعالیٰ بچٲوِن، اَسہِ سۭتۍ گوٚژھ یہِ معاملہٕ گژھُن؟ اس لیے تَمہِ لحاظ تیٚلہِ چھَنہٕ نفسٲنی خواہشاتن ہٕنٛز پیروی کرٕنۍ کینٛہہ۔ اور 20ہِم، ان متبع الهوى ليس اهلا ان يطاع۔ ونان یُس نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ نا کران، سُہ چھُنہٕ یتھ لایق کہِ تٔمۍ سٕنٛز یی اطاعت کرنہٕ۔ نفسٲنی خواہشن ہٕنٛز پیروی کرن وول چھُنہٕ یتھ لایق کینٛہہ کہِ تٔمۍ سٕنٛز کیٛاہ یی کرنہٕ۔ ولا يكون إماما، اور نہ بنہِ سُہ کیٛاہ؟ نہ چھُ سُہ امام بننس لایق، یعنی زیُٹھ بننس لایق۔ ولا متبوعا، اور نہ بنہِ سُہ شخص ییٚمِس اتباع یی کرنہٕ، ییٚمِس پتہٕ پتہٕ باقٕے لُکھ پوٚتُس پکن۔ کیازِ؟ فإن الله سبحانه وتعالى عزله عن الإمامة۔ رۄبن چھُ سُہ معزوٗل ژھُنمُت امامت نِش کٔرِتھ، یعنی یہِ نسا چھُنہٕ سردار زیُٹھ بننس لایق۔ ونهى عن طاعته، رۄبن کوٚر منع أمۍ سٕنٛزِ اطاعت نِش، أمۍ سُنٛد کٔرۍزیو نہٕ اطاعت۔ أما عزله فإن الله سبحانه وتعالى قال لخليله، وٕچھِو تُہۍ، روٗد کہِ یہِ چھُ معزوٗل آمُت کرنہٕ، أمِس گژھِ نہٕ امامت ہزر بجر حٲصِل۔ رۄبن فرموو پننِس خلیل ابراہیم علیہ الصلوۃ والسلام، فرمووُن، إني جاعلك للناس إماما۔ اے ابراہیم علیہ الصلوۃ والسلام، بہٕ چھُسَتھ ژٕ لُکن امام بناون وول۔ ژٕ چھُکھ لُکن ہُنٛد کیٛاہ؟ قال ومن ذريتي۔ ابراہیم علیہ الصلوۃ والسلام ووٚنُن، رۄبا، میانہِ ذُریت منٛز تہِ، یِم میانہِ ذُریت منٛز آسن، تِم تہِ بنٲیزِ۔ قال لا ينال عهدي الظالمين۔ فرموہس، میون عہد یُس چھُ، یہِ چھُنہٕ ظٲلمن خٲطرٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو، یعنی چانہِ ذُریت منٛز تہِ گژھِ حٲصِل، مگر یِم ظٲلم آسن، تِمن گژھِ نہٕ یہِ حٲصِل۔ اتہِ کتھ ہُنٛد طریٖقہٕ آو وننہٕ؟ یُس ظٲلم آسہِ۔ اتہِ ما ؤنۍ نفسٲنی خواہشاتن ہُنٛد ذِکر، اتہِ آو وننہٕ یُس ظٲلم آسہِ، تٔمِس گژھِ نہٕ امامت حٲصِل۔ وٕچھِو وۄنۍ تُہۍ، أي لا ينال عهدي بالإمامة ظالما۔ ظٲلم یُس آسہِ، سُہ گژھِ نہٕ، میون یہِ عہد گژھِ نہٕ تٔمِس حٲصِل۔ وكل من اتبع هواه فهو ظالم۔ اور پرٛٮ۪تھ کانٛہہ شخص یُس نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ کران، سُہ کیٛاہ چھُ؟ كما قال تعالى، یِتھ پٲٹھۍ رۄبن فرموو، بل اتبع الذين ظلموا أهواءهم بغير علم۔ بلکہِ یِمو ظٲلمو ہسا کٔر نفسٲنی خواہشاتن ہٕنٛز پیروی۔ گوٚو، نفسٲنی خواہشاتن ہٕنٛز پیروی کرن والٮ۪ن کیٛاہ آو وننہٕ؟ ظٲلم۔ اور ہورٕ کیٛاہ آو وننہٕ؟ ظٲلم بنہِ نہٕ امام کِہیٖنۍ تہِ۔ وٕچھتو تُہۍ۔ وأما النهي عن طاعته، اور روٗد وۄنۍ منع، آو نا اتٮ۪ن کہِ یِہٕنٛز اطاعت کٔرۍزیو نہٕ، فلقوله تعالى ولا تطع من أغفلنا قلبه عن ذكرنا واتبع هواه وكان أمره فرطا۔ فرموو رۄبن، تٔمۍ سٕنٛز اطاعت کٔرۍزیو نہٕ، ییٚمۍ سُنٛد دِل اَسہِ غافل بنوو پننہِ ذِکرِ نِش اور یُس پننٮ۪ن نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ کران اور تٔمۍ سُنٛد معاملہٕ چھُ سورُے چھٔکراونہٕ آمُت، تٔمۍ سٕنٛز پیروی کٔرۍزیو نہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو کیٛاہ آو اَتٮ۪ن وننہٕ؟ یہِ چھُنہٕ امام بننس لایق کِہیٖنۍ اور یہِ چھُنہٕ کیٛاہ، أمۍ سٕنٛز پیروی یی نہٕ کرنہٕ کِہیٖنۍ، یہِ چھُ ظٲلم اور بیٚیہِ آو اَسہِ وننہٕ کہِ أمۍ سٕنٛز اطاعت کٔرۍزیو نہٕ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ یہِ چھُنہ سورہ فرقان چھُنہ، تَتھ منٛز چھُ رۄب وَنان کہِ یِم عباد الرحمان چھِ، یِم رحمان سٕنٛدۍ بندٕ چھِ، تِمن کم کم کوالٹیٖز چھِ۔ اَسہِ پَریو اَکہِ دۄہ، تۄہہِ منٛز کُس کُس اوس تَتھ منٛز؟ تۄہہِ منٛز کُس اوس تَتھ ورکشاپَس منٛز، یَتھ منٛز اَسہِ پَریو عباد الرحمانن ہٕنٛز خصوٗصیت کیٛاہ ٲس، چھِنہ؟ پوٚر اَسہِ سُہ۔ تَتھ منٛز چھِ اَکھ کوالٹی تِہِنٛز، تِم چھِ آسان وَنان کیٛاہ؟ وَجَعَلْنَا لِلْمُتَّقِينَ إِمَامًا۔ رۄبا، اَسہِ بَنٲوۍزِ مُتقیَن ہٕنٛدۍ کیٛاہ؟ گوٚو، یِم رۄبہٕ سٕنٛدۍ بندٕ چھِنہ، تِم چھِ وَنان، رۄبا، اَسہِ بَنٲوۍزِ مُتقیَن ہٕنٛدۍ اِمام۔ وَنان، مگر یُس نفسٲنی خواہشاتن ہٕنٛز پیروی کرن وول آسہِ، سُہ چھُنہٕ اَتھ اِمامتس لایق۔ تۄہہِ چھِ سمجھ یِوان؟ گوٚو، اس لیے اگر أسۍ یژھان چھِ، أسۍ گٔژھۍ کیٛاہ؟ اِمام بننہِ باقٕے۔ اِمام مطلب کیٛاہ گوٚو؟ یعنی باقٕے گٔژھۍ اَسہِ وٕچھِتھ دیٖنٕچ پیروی کرٕنۍ۔ باقٕے گٔژھۍ نہٕ اَسہِ وٕچھِتھ دربدری کرٕنۍ، بلکہِ تِم کیٛاہ گژھِ کرٕنۍ؟ دیٖنٕچ پیروی۔ تَمہِ خٲطرٕ چھَنہٕ اَسہِ تیٚلہِ نفسٲنی خواہشاتن ہٕنٛز پیروی کرٕنۍ۔ اور اِمامت چھِ گژھان دۄیو چیٖزو ذٔریعہٕ حٲصِل۔ اگر اکھ اِنسان چھُنہ وَنان، بہٕ گوٚژھُس بَنُن اِمام اور لُکھ گٔژھۍ مےٚ وٕچھِتھ دیٖنٕچ اتباع کرٕنۍ، تٔمِس گوٚژھ آسُن زٕ چیٖز، صبر تہٕ بیٚیہِ کیٛاہ؟ یقیٖن۔ کیٛاہ گوٚژھ آسُن؟ صبر تہٕ یقیٖن۔ کیٛازِ رۄبن فرموو نا قرآنس منٛز، وَجَعَلْنَا مِنْهُمْ أَئِمَّةً يَهْدُونَ بِأَمْرِنَا لَمَّا صَبَرُوا وَكَانُوا بِآيَاتِنَا يُوقِنُونَ۔ سورہ سجدہس منٛز چھِ یہِ آیت۔ وَنان، اَسہِ بنٲے بنی اسرائیلو منٛز اِمام، تِم ٲسۍ پتہٕ لُکن رہنمٲیی کران۔ کمہِ ساتہٕ؟ ییٚلہِ تِمو زٕ چیٖز کٔرۍ، لما صبروا، اکھ کوٚر تِمو صبر، بیٚیہِ کیٛاہ کوٚرُکھ؟ بیٚیہِ اوس تِمن یقیٖن۔ صبر گوٚو نا یِہوٚے، نفسٲنی خواہشاتن ہٕنٛز پیروی کٔرٕکھ نہٕ، اور یقیٖن مطلب گوٚو علم، علمِ شرعی کوٚرُکھ حٲصِل۔ تۄہہِ سمجھ یِوان؟ گوٚو اگر توے ٲسۍ وَنان شیخ الاسلام ابن تیمیہ، بالصبر والیقین تنال امامة فی الدین۔ صبر اور یقیٖن ذٔریعہٕ چھِ گژھان دیٖنس منٛز اِمامت حٲصِل، تھزر تہٕ بجر گژھان حٲصِل۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ تران چھُ اَسہِ وُہِم فِکرِ کہِ یعنی یہِ چھُنہٕ اَتھ لایق کہِ یہِ بنہِ اِمام۔ أسۍ چھا یژھان اَسہِ گٔژھ یِہوٚے کوالٹی گژھٕنۍ حٲصِل؟ ما چھِ یژھان، أسۍ چھِ وَنان أسۍ گٔژھۍ دیٖنس منٛز کیٛاہ بنٕنۍ؟ اِمام۔ کَمہِ اعتبار؟ لُکھ گٔژھۍ اَسہِ وٕچھِتھ دیٖنس پٮ۪ٹھ عمل کرٕنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو تَمہِ خٲطرٕ چھَنہٕ نفسٲنی خواہشاتن ہٕنٛز پیروی کرٕنۍ۔ گوٚو اگر اَسہِ نفس وَنہِ، وٕچھ فِلم، وٕچھ ڈرامہ، بوز رِکارڈ، کر حرام کٲری، ہاں، تہٕ کر مٲلِس ماجہِ ہٕنٛز نافرمٲنی، چھُنہ نفسٕے وَنہِ نا یِم چیٖز، اَسہِ کیٛاہ چھُ تَمہِ ساتہٕ کَرُن؟ مانُن کِنہٕ نہ مانُن؟ اَمہِ ساتہٕ چھُنہٕ نفسُک مانُن کِہیٖنۍ، تیٚلے گژھِ اَسہِ تھزر تہٕ بجر حٲصِل۔ اللہ تعالیٰ کٔرِن اَسہِ تھزر تہٕ بجر عطا اور یِمو پٔستِیو نِش دِیِن نجات۔ أسۍ چھا یژھان کہِ اَسہِ گٔژھ تشبیہ یِنۍ دِنہٕ بُت پرستن سۭتۍ؟ وٕچھِو رۄب کیٛاہ فرماوان۔ ونان، یعنی فرماوان، أن الله سبحانه وتعالى جعل متبع الهوى بمنزلة عابد وثن۔ رۄبن ہسا دیُت نفسٲنی خواہشاتن ہٕنٛز پیروی کرن وول کٔمِس برابر؟ زن تہِ کیٛاہ؟ یُس بُت پرستی کران چھُ۔ وٕچھِو کیٛاہ فرماوان، أرأيت من اتخذ إلهه هواه؟ کیٛاہ تۄہہِ وٕچھوا نہٕ سُہ شخص ییٚمۍ پنٕنۍ نفسٲنی خواہشات پنُن الہ بنوو، معبوٗد بنوو؟ گوٚو زن تہِ چھُ یُس نفسٲنی خواہشاتن ہٕنٛز پیروی کران چھُ، زن تہِ چھُ یہِ کیٛاہ؟ پننِس نفسسٕے عبادت۔ تۄہہِ سمجھ یِوان؟ ونان في موضعين من كتابه۔ یہِ چھُ اللہ تعالیٰ ہن قرآنس منٛز دۄن جاین فرمومُت۔ قال الحسن، ونان حسن بصری اوس فرماوان، هو المنافق لا يهوى شيئا إلا ركبه۔ ونان یہِ کُس مطلب نفر چھُ، یُس نفسٲنی خواہشاتن یعنی تہِ پنُن معبوٗد بناوان چھُ؟ ونان یہِ ہسا چھُ منافق۔ ییٚلہِ تہِ أمِس کانٛہہ چیٖز پسنٛد گژھان چھُ، یہِ چھُ فوراً سُہ کران۔ تۄہہِ سمجھ یِوان؟ وقال أيضا المنافق عبد هواه لا يهوى شيئا إلا فعله۔ منافق چھُ آسان پننٮ۪ن نفسٲنی خواہشاتن ہُنٛد بندٕ بنیومُت۔ ییٚلہِ تہِ یہِ کانٛہہ چیٖز أمِس نفس یعنی خواہش کران چھُ، إلا فعله، سُہ چھُ کران۔ اَسہِ چھِنہ پانس کُن نظر دِنۍ، أسۍ تہِ ما یی کران؟ ییٚلہِ تہِ اَسہِ نفس کانٛہہ چیٖز منٛگان چھُ، أسۍ چھِ فوراً تَمِچ پیروی کران۔ نہ، یہِ گوٚژھ نہٕ گژھُن، یہِ چھِ منافقن ہٕنٛز کالٹی۔ یہِ گٔژھ نہٕ اَسہِ منٛز آسٕنۍ۔ گوٚو أکِس اِنسانَس تھاوُن اَمیُک، گوٚو رۄبَن دِژ تشبیہ یِمَن کٔمِس سۭتۍ؟ یعنی زَن تہِ چھُ یہِ بُت پرستی کران۔ گوٚو أسۍ چھا یَژھان کہِ اَسہِ گٔژھ یِژھ تشبیہ مِلٕنۍ؟ اللہ تعالیٰ دِیِن نجات۔ گوٚو اس لیے گوٚو اَکوُہِم۔ وۄنۍ چھُ 22ہِم وَنان، أن الهوى هو حذار جهنم۔ یِم نفسٲنی خواہشات چھےٚ نا، یہِ چھُ جہنمُک یہِ دیوار، جہنمٕچ سکریٖن، مطلب جہنمُک پردٕ، جہنمٕچ فینسنگ، یعنی اتھ چھُ مختلف ترجمہٕ۔ المحيط بها، نفسٲنی خواہشات چھِ اتھ جہنمس أنٛدۍ أنٛدۍ۔ اچھا، حولها، فمن وقع فيه وقع فيها، یُس نفسٲنی خواہشاتن منٛز پیوٚو نا، سُہ گژھِ کتھ منٛز پتہٕ؟ جہنمس منٛز۔ تۄہہِ سمجھ یِوان؟ كما في الصحيحين عن النبي صلى الله عليه وسلم، یِتھ پٲٹھۍ نبی صلی اللہ علیہ وسلم نِش چھِ صحیحینن منٛز چھِ روایت، صحیح بخاری، صحیح مسلم، أنه قال، تِمو فرموو، حفت الجنة، حفت الجنة، حفت نہٕ کینٛہہ، حفت الجنة بالمكاره، جنت ہسا آو ڈانپنہٕ کمو ذٔریعہٕ؟ تِمو چیٖزو ذٔریعہٕ یِم نفسس پسنٛد چھِنہٕ گژھان۔ نفس چھُنہ یژھان مزٕ، أمِس چھُنہٕ تِمن چیٖزن نفسس لگان مزٕ۔ وحفت النار بالشهوات، اور جہنم آو ڈانپنہٕ کمو ذٔریعہٕ؟ شہواتو ذٔریعہٕ، نفسٲنی خواہشاتو، اتھ چھُ أمِس لطف لگان۔ تۄہہِ سمجھ یِوان؟ یہِ چھُ صحیح بخاریس منٛز، اتھ تھٲیِو حدیث نمبر لیکھِتھ، ہاں؟ صحیح بخاری حدیث نمبر 6487، 6487، یعنی مطلب 6487، 6487۔ ٹھیٖک، یہِ چھُ متفق، یہِ چھُ صحیح مسلمس منٛز تہِ۔ کیٛاہ وننہٕ؟ جنت چھُ آمُت کمو چیٖزو سۭتۍ ڈانپنہٕ؟ تِمو چیٖزو سۭتۍ یِم اِنسانس نفسس گوٚبۍ گژھان چھِ۔ اور جہنم چھُ آمُت ڈانپنہٕ کمو سۭتۍ؟ شہواتو سۭتۍ۔ وٕچھِو تُہۍ، اَمِچ تشریح چھِ بیٚیِس حدیثس منٛز۔ یُس یہِ بیٛاکھ حدیث چھُ، وَنان، وفي الترمذي من حديث أبي هريرة رضي الله عنه يرفعه، یعنی ترمذی، سنن ترمذیس منٛز چھُ ابو ہریرہ صٲبُن حدیث، سُہ چھُ تَتھ مرفوع کران بیان، یعنی سُہ چھُ واتناوان کٔمِس تام یہِ؟ رسول اللہ صلی اللہ علیہ وسلم تام۔ تِمو کیٛاہ فرموو؟ وٕچھِو کیٛاہ فرموو۔ وَنان، لما خلق الله الجنة، یُس یہِ سنن ترمذیُک حدیث چھُنا، یہِ چھُ اَتھ منٛز حدیث نمبر 2560۔ 2560۔ وَنان ییٚلہِ اللہ تعالیٰ ہن بنوو نا جنت، یہِ بوٗزِو دھیانہٕ سان یہِ حدیث، یہِ آسیو تۄہہِ بوٗزمُت تہِ، بہرحال یہِ گژھِ ریویژن۔ ییٚلہِ اللہ تعالیٰ ہن کیٛاہ بنوو؟ أرسل إليها جبريل، رۄبن سوٗز اور کُس؟ جبریل علیہ السلام۔ فقال انظر إليها، نیر اتھ جنتس کُن دِ نظر، وإلى ما أعددت لأهلها فيها، بیٚیہِ وٕچھ کہِ مےٚ کیٛاہ چھُ اتہِ کٮ۪ن جنتین خٲطرٕ کیٛاہ چھُ مےٚ تیار تھوٚومُت۔ فجاء فنظر إليها، جبریل علیہ السلام گوٚو اور ترٛووُن اتھ کُن کیٛاہ؟ نظر۔ وإلى ما أعده الله لأهلها فيها، اور رۄبن کیٛاہ چھُ اتھ خٲطرٕ، جنتین خٲطرٕ تھوٚومُت۔ فرجع إليها، اچھا، یہِ پتہٕ کیٛاہ گٔے دٔلیٖل؟ فرجع إليها وقال وعزتك، یہِ آو وۄنۍ واپس، یعنی ورجع إليه چھُ اصلی، یعنی یہِ آو رۄبس کُن واپس، وقال وعزتك لا يسمع بها أحد من عبادك إلا دخلها۔ أمۍ وٕچھ نا اَتہِ نعمتہٕ، أمۍ ووٚن، رۄبا، چانہِ عزتُک قسم، بوزِ نہٕ کانٛہہ تہِ بندٕ اتھ جنتس متعلق، لیکن سُہ گژھِ اتھ منٛز ضروٗری دٲخل۔ یعنی سُہ کرِ تِم عملہٕ، اتہِ چھِ تِم تِم نعمتہٕ، اور گژھِ ضروٗری نفر دٲخل۔ اچھا، فأمر بها فحجبت بالمكاره۔ رۄبن دیُت حُکُم کہِ یہِ آو جنت وۄنۍ ڈانپنہٕ کمو سۭتۍ؟ تِمو چیٖزو سۭتۍ یِم نفسس گوٚبۍ گژھان چھِ، ناپسنٛد گژھان۔ وقال ارجع إليها فانظر إليها۔ ووٚن جبریل علیہ السلامس، نیر گژھ بیٚیہِ وۄنۍ دِ نظر۔ فرجع فإذا هي قد حجبت بالمكاره۔ أمۍ وُچھ کہِ یہِ چھِ ناپسنٛد چیٖزو سۭتۍ آمٕژ ڈَبنہٕ۔ یعنی مطلب ناپسنٛد مطلب یِم نفسس گوٚبۍ گژھان چھِ۔ وضوٗ کرُن تٕرنہِ آبہٕ سۭتۍ، مثال کہِ ونٛدس، اور نماز پرٕنۍ اور باقٕے چھِنہ، أچھن حفاظت کرٕنۍ، پننِس حیاہس حفاظت کرٕنۍ، یِم۔ یُتھُے یہِ آو نا واپس، فقال وعزتك لقد خشيت ألا يدخلها أحد۔ أمۍ ووٚنُن، رۄبا چانہِ عزتُک قسم، مےٚ چھُ خوف کہِ اور گژھِ نہٕ وۄنۍ کٕہٕنۍ دٲخل۔ کیٛازِ تیوٗتاہ چھُ اَتھ منٛز کیٛاہ؟ أکِس اِنسانَس اَتھ خٲطرٕ محنت کرٕنۍ۔ قال اذهب إلى النار، رۄبَن فرمووُس، نیر جہنمس کُن گژھ، فانظر إليها وإلى ما أعددت لأهلها فيها، ژٕ دِ اَتہِ جہنمس کُن نظر اور بیٚیہِ وٕچھ اَتہِ کیٛاہ چھُ مےٚ تھوٚومُت تَتہِ کٮ۪ن لُکن خٲطرٕ تیار۔ اللہ تعالیٰ دِیِن جہنم نِش نجات۔ فجاء فنظر إليها وإلى ما أعد الله لأهلها فيها۔ یہِ گوٚو، أمۍ دِژ نظر اور بیٚیہِ وٕچھُن اَتہِ کیٛاہ چھُ رۄبَن تھوٚومُت جہنمیَن خٲطرٕ۔ فإذا هي يركب بعضها بعضا۔ أمۍ وٕچھ کہِ یہِ جہنمُک نار اکھ أکِس پٮ۪ٹھ کھسان، دَزان حظ ریٚہہ۔ فرجع إليه، سُہ آو واپس رۄبَس کُن۔ فقال وعزتك لا يسمع بها أحد فيدخلها۔ چانہِ عزتُک قسم رۄبا، بوزِ نہٕ اتھ جہنمس متعلق کانٛہہ، پتہٕ کیٛاہ گژھِ سُہ اور دٲخل؟ یعنی اور گژھِ نہٕ کٕہٕنۍ تہِ دٲخل۔ یُس تہِ جہنمس متعلق بوزِ، سُہ گژھِ نہٕ اور، یعنی سُہ کرِ نہٕ تِم عملہٕ یِم تٔمِس کوٚت نِن؟ جہنمس کُن۔ فأمر بها فحفت بالشهوات۔ رۄبن دیُت حُکم، یہِ آو شہواتو سۭتۍ ڈاپنہٕ یہِ جہنم۔ شہوات مطلب یعنی تِم چیٖز یِم أمِس نفسس لطف لگان چھِ، یِمے حرام کٲری اور باقٕے۔ فقال ارجع، تُہۍ وَنان، فقال ارجع فانظر إليها۔ رۄبن فرموو کیٛاہ؟ نیر گژھ دِ وۄنۍ بیٚیہِ نظر۔ فرجع إليها فإذا هي قد حفت بالشهوات۔ سُہ گوٚو واپس، تتہِ وٕچھ أمۍ کمہِ سۭتۍ ڈٔپِتھ یہِ؟ شہواتو سۭتۍ۔ فرجع إليها وقال وعزتك۔ رۄبا چانہِ عزتُک قسم، لقد خشيت ألا ينجو منها أحد۔ رۄبا مےٚ چھُ خوف کہِ امہِ نِش لبہِ نہٕ وۄنۍ کٕہٕنۍ تہِ نجات، یعنی سٲری گژھن کتھ منٛز؟ جہنمس منٛز۔ قال الترمذي هذا حديث حسن صحيح، یہِ چھُ حسن صحیح حدیث، یعنی صحیح روایت۔ کیٛاہ توٚر اَتٮ۪ن فِکرِ؟ گوٚو جہنم چھُ آمُت ڈاپنہٕ کمو سۭتۍ؟ شہواتو ذٔریعہٕ۔ یُس اکھ نفر روزِ شہوت گژھان، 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 سُہ چھُ جہنمس تُلان یہِ دیوارٕے تھوٚد، سُہ کتھ منٛز گژھِ؟ جہنم۔ وۄنۍ ییٚلہِ تہِ اکھ انسانس نفس آسہِ کھینچان شہواتن کُن، أمِس پزِ پاوُن یاد کہِ بہٕ چھُس جہنمس کُن پنُن دروازٕ یَلہٕ۔ تۄہہِ سمجھ ما؟ أسۍ چھِ یژھان جنتس گژھُن کِنہٕ جہنمس؟ چھُنہ؟ اللہ تعالیٰ کٔرِنۍ اَسہِ جنت عطا اور جہنم نِش دِیِن اَسہِ بچنُک توفیق۔ آمین یا رب العالمین۔ گوٚو 22ہِم اوس یہِ۔ یہِ آوا سمجھ؟ 23ہِم، أنه يخاف على من اتبع الهوى أن ينسلخ من الإيمان۔ ونان خوف چھُ تٔمِس متعلق یُس نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ کران کہِ سُہ نیرِ ایٖمانہٕ منٛزٕے نٮ۪بر۔ سُہ نیرِ ایٖمان منٛزٕے، وهو لا يشعر، اور تٔمِس آسہِ نہٕ کیٛاہ؟ احساسٕے، تٔمِس آسہِ نہٕ پَیی سُہ آسہِ ایٖمان منٛزٕے کیٛاہ درٛامُت؟ نٮ۪بر۔ اچھا۔ وقد صح عنه، ونان صحیح ہسا چھُ ثٲبت رسول اللہ صلی اللہ علیہ وسلم نِش، صحیح روایت، فرمووُکھ، أخوف ما أخاف عليكم، ساروی کھۄتہٕ خوف یتھ متعلق مےٚ تۄہہِ متعلق چھُ، سُہ کیٛاہ چھُ؟ شهوات الغي في بطونكم وفروجكم۔ مےٚ ہسا چھُ خوف کتھ متعلق؟ یعنی یِم گمراہ کُن شہوات چھِ تُہنٛزن یٔڈو ذٔریعہٕ اور تُہنٛدیو شرم گاہو ذٔریعہٕ، ومضلات الهوى۔ بیٚیہِ کیٛاہ؟ یِم گمراہ کرن واجنہِ نفسٲنی خواہشات چھِ۔ تۄہہِ سمجھوا؟ امیُک ہسا چھُ مےٚ ساروی کھۄتہٕ خوف تۄہہِ متعلق۔ اکھ گوٚو یِہوٚے، اتھ منٛز کیٛاہ اکھ آو وننہٕ؟ شہوات۔ زٕ فتنہٕ چھِنہ آسان، اکھ گوٚو شہوات تہٕ بیٚیہِ گٔے شبہات۔ شہوات گٔے یِمے، یعنی اکھ یٔڈ ذٔریعہٕ گژھِ یہِ حرام کٲری منٛز، یہِ کھیٚیہِ حرام اور باقٕے، اور بیٚیہِ کمہِ ذٔریعہٕ؟ بدکٲری ذٔریعہٕ۔ شرم تھایہِ نہٕ یہِ حفاظت۔ فرمووُکھ، أتھۍ متعلق چھُ مےٚ خوف۔ از کیٛاہ چھِ أسۍ وٕچھان؟ از چھُنہ یِہوٚے، یتھ چھُ یہِ حرام کھٮ۪وان اور نتہٕ چھُ یہِ پننِس عصمتس، پننِس عزتس چھُنہٕ یہِ حفاظت کران کِہیٖنۍ۔ اور دوٚیِم کیٛاہ فرمووُکھ؟ مضلات الهوى۔ مضلات الهوى یعنی نفسٲنی خواہشاتن ہٕنٛز پیروی، گمراہ کرن واجیٚنۍ۔ اتھ چھُ علمس سۭتۍ تعلق، یعنی یہِ گژھِ شبہاتن منٛز تہِ۔ تۄہہِ سمجھ یِوان؟ ییٚلہِ یہِ گژھِ نا پوٚتُس، أمِس کیٛاہ گژھِ؟ أمِس یہِ نیرِ ایٖمان منٛزٕے کیٛاہ پوٚتُس؟ یہِ چھُ تھاوُن یاد۔ کانٛہہ نفر چھُنہ، تَوَے ٲسۍ وَنان سٲنۍ سلف، تُہۍ چھِو کھوژان گۄناہَن، أسۍ چھِ کھوژان کُفرَس۔ مطلب، تُہۍ چھِو وَنان کہِ گۄناہ گوٚو تہٕ وۄنۍ چھُ اَسہِ اَمیُک خوف۔ أسۍ چھِ وَنان گۄناہ گوٚو، یہِ گوٚژھ نہٕ اَسہِ کوٚت واتناوُن پوٚتُس؟ کُفرَس تام۔ ییٚلہِ اَکھ اِنسان گۄناہ روزِ کَران، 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 أمِس وَنَن پَتہٕ مَرنہٕ وِزِ پَر کلمہٕ، أمِس کھسہِ نہٕ کلمہٕ یا أمِس ژَلہِ کلمے کُفر نیٖرِتھ۔ تۄہہِ سمجھ یِوان؟ یہِ چھُنہٕ ہلکہٕ زانُن۔ کانٛہہ نفر چھُ وَنان، چھُنہ أسۍ مطلب توحیٖد چھُ اللہ تعالیٰ ہن عطا کوٚرمُت، شرک چھُنہٕ کران کِہیٖنۍ، پَتہٕ چھُ وَنان اَدٕ گۄناہ چھِ گژھان، لیکن أمِس چھُنہٕ پَتہ کہِ گۄناہٕے واتناوان أمِس کوٚتَن تام پوٚتُس؟ کُفرَس تام۔ أمِس چھُ وارٕ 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 یُتھُے سَمان چھِ، أمِس چھُ دِلَس پوٚتُس داغ گژھان، پَتہٕ چھُنہٕ أمِس ہدایتہ اور آسان، أمِس چھُنہٕ پوٚتُس غلط یِوان غلط بوزنہٕ کِہیٖنۍ اور صحیح چھُنہٕ أمِس صحیح یِوان بوزنہٕ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو ٹھیٖک، یہِ تران چھُ اتٮ۪ن فکرِ اَسہِ کہِ یعنی أمِس متعلق چھُ خوف کہِ یہِ نیرِ ایٖمانہٕ منٛزٕے۔ تۄہہِ چھُو نا بوٗزمُت تِم قٕصہٕ یِم الداء والدواء ہس منٛز ابن القیم صٲب چھُ ذِکِر کران۔ سُہ شخص اکھ اوس، سُہ کیٛاہ کھوٚت؟ سُہ کھوٚت اذان دِنہِ۔ سُہ کھوٚت نا اذان دِنہِ، تٔمِس پیٚیہِ اَتہِ یَتھ یِمن نظر، کیٛاہ وَنان، آنٛگنَس منٛز، سۄ ٲس نصاراہن ہٕنٛز اکھ کوٗر۔ سُہ گوٚو تٔمِس پٮ۪ٹھ فِدا، تٔمۍ ووٚن، "بہٕ کَرٕ أمِس سۭتۍ کیٛاہ؟ نِکاح۔" سُہ ووٚتھ، سُہ اوس نا کھوٚتمُت اذان دِنہِ، گوٚژھ نا گۄڈٕنِچ غلطی کہِ تٔمۍ ترٛٲو نظر تٔمِس کُن اور پَتہٕ گوٚو مٲیِل تٔمِس کُن، تٔمِس اوس علاج اَتھ، تٔمِس اوس نہٕ اوکُن تھاوٕنۍ نظر۔ تہٕ پَتہٕ ووٚتھ سُہ اور، تٔمۍ ووٚن تٔمِس، "ہے، بہٕ کَرٕ ژےٚ سۭتۍ کیٛاہ؟ نِکاح۔" تٔمۍ ووٚنُس، "بہٕ چھَس نصرانی تہٕ ژٕ ہٮ۪کَکھ نہٕ مےٚ سۭتۍ نِکاح کٔرِتھ کِہیٖنۍ۔" تٔمۍ ووٚنُس، "اَدٕ بہٕ تہِ بَنہٕ نصرٲنۍ۔" سُہ بَنیو نصرٲنۍ، کوٚرُن نا تٔمِس سۭتۍ کیٛاہ؟ نِکاح۔ وۄنۍ کھوٚت نا سُہ، سُہ اوس وۄنۍ چھَتَس پٮ۪ٹھ کیٛاہ تام کَران، سُہ گوٚو تَتے پٮ۪ٹھ بۄن تہٕ موٗد۔ اتھ چھُ اکھ شعر، ہاں، نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کے رہے، نہ ادھر کے رہے۔ اتھ چھُ، یہِ چھُ برابر یِہوٚے۔ ووٚن تٔمِس، دیٖن تہِ گوٚو ختم اور بیٚیہِ کیٛاہ گوٚو؟ دُنیا تہِ گوٚو ختم اور نہ روٗد سُہ ہورٕ، نہ یورٕ، ختم۔ کُس تہِ یہِ چھُ گژھان۔ گوٚو نا ایٖمان نِش تہِ ژھٕنہِ نا اتھ۔ یہِ چھُ گژھان۔ یِتھ پٲٹھۍ تۄہہِ ہُمۍ سُنٛد واقعہ سُہ، کیٛاہ اوس تٔمِس ناو؟ برسیسا، یُس سُہ راہب اوس، یُس ابن الجوزی صٲبن ہُتھ منٛز چھُ اوٚنمُت، تلبیس ابلیسس منٛز۔ تٔمِس نِش تھوٚو نا تِمو بایو، تِمو تھوٚو پنٕنۍ بیٚنہِ تٔمِس نِش، ووٚنُس، "ہے، یہِ تھاوُن أتھی۔" تٔمۍ کیٛاہ کوٚر پوٚتُس کٲم؟ تٔمۍ ووٚنُکھ، "ہے، نہ، نہ، ییٚتہِ تھاوو نہٕ کینٛہہ، ییٚتٮ۪ن چھُنہٕ، بہٕ چھُس نہٕ ییٚتہِ۔ ژھۄپہٕ کٔرِو۔" تٔمۍ ووٚنُکھ، "ییٚتہِ چھُس نہٕ بہٕ تھاوان، بہٕ چھُس کینٛہہ کُنُے زوٚن نفر، سُہ اوس ہیوٚر کُن کُٹھرِ منٛز عبادت کران۔" پتہٕ ووٚنُکھ، "اچھا، تھٲیِو وۄنۍ۔" تہٕ تٔمۍ ووٚن، "یِمن چھُ گژھُن وۄنۍ، ہے، کٲم چھےٚ۔" تہٕ تھٲوٕکھ پتہٕ سۄ کُٹھرِ منٛز تٔتھی۔ سُہ اوس پتہٕ تٔمِس کیٛاہ تھاوان؟ کھٮ۪ن تٔتھی نیٚبرٕ کنہِ اور پانہٕ اوس ژلان۔ پتہٕ اوس نا ہیوٚر کھسان، پتہٕ اوس ونان ہیٚرِ پٮ۪ٹھ، "ہے، یَتھ کیٛاہ وَنان چھِ؟ ہے، کیٛاہ چھُ یہِ کھٮ۪ن أتھی؟" سُہ اوس نا پتہٕ نِوان۔ پتہٕ آو تٔمِس شیطان، ووٚننَس، "ہے، بِچور، أمِس چھُ نٮ۪بر پٮ۪وان نیرُن اَتٮ۪ن، أمِس چھِ لُکھ وٕچھان اَپٲرۍ۔ مطلب، ژٕ چھُکھ یَژھان أمِس گژھن لُکن ہٕنٛز نظر پیٚنۍ أمِس پٮ۪ٹھ، أمِس آس اُکنُے تھاوان یہِ بَتہٕ تھل بَن۔" پتہٕ اوس تھاوان تٔمِس اُکنُے اَندر کُن۔ پتہٕ اوس پانہٕ نیران۔ پتہٕ ووٚننَس شیطان، "نہ، دَپان، ییٖتِس کالَس وۄنۍ یہِ کھٮ۪وان آسہِ، یہِ آسہِ بِچارٕ مایوٗس گژھان اَتٮ۪ن، أمِس سۭتۍ کَر تھوڑا چیٹ ویٹ کَر أمِس سۭتۍ۔" اَتھ چھِنہ أزِچ لینٛگویج چیٹ۔ یہِ بیوٗٹھ پتہٕ دروازَس پٮ۪ٹھ کیٛاہ کَرنہِ؟ چیٹ کَرنہِ۔ اور پتہٕ ووٚننَس شیطان وارٕ وارٕ، "نیر بیٚہوان اَندر کُن تہِ ٲسۍ بیٚہوان۔" اور ییٖتِس کالَس یہِ کیٛاہ ووت؟ بدکٲری پٮ۪ٹھ ووت یہِ۔ اور أمِس کیٛاہ گوٚو؟ ییٚلہِ بَنے حاملہ اور أمِس زاو بَچہِ۔ اور پتہٕ ووٚن أمِس شیطانَن، اگر أمۍ سٕنٛدۍ بٲے وٲے تِم کیٛاہ کَرنَے؟ ووٚننَس، "ژھٕنُن یہِ مٲرِتھ، ژھٕنُکھ دفنٲوِتھ، ژھٕنُن نا مٲرِتھ۔" پتہٕ یہِ تٔمۍ سٕنٛدۍ بٲے آیہِ تہٕ یہِ چھُ ودان، ہے، سۄ ماے، تٔمِس گوٚو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ پتہٕ گوٚو شیطان تِمن نِش، ووٚننَس، "ہے، مےٚ چھُ تھوٚمُت فلٲنۍ جایہِ سُہ کیٛاہ دفنٲوِتھ۔" کٔڑٕکھ نا۔ پتہٕ دِتُکھ أمِس سزا، ووٚنُکھ، "مٲرِوُن سا۔" پتہٕ آو شیطان أمِس نِش، ووٚننَس، "وۄنۍ کرو کٲم اکھ، وۄنۍ گوکھ ژٕ تباہ، وۄنۍ کر ژٕ مےٚ سجدٕ تہٕ بہٕ بچاوتھ ژٕ۔" تٔمۍ کوٚر نا پتہٕ تٔمِس سجدٕ، ووٚننَس، "وۄنۍ گوٚے ژےٚ کیٛاہ، دُنیا تہِ گوٚے ژےٚ تباہ ٲسۍتھٕے، وۄنۍ گوٚے ژےٚ آخرت تہِ تباہ۔" تۄہہِ سمجھ یِوان؟ اس لیے غرض چھُ، یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ۔ یِتھَے پٲٹھۍ چھُ کران أکِس اِنسانَس، یعنی وارٕ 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 کوٚت چھُ یِم أمِس واتناوان؟ کُفرَس تام۔ یہِ گژھِ نہٕ ہلکہٕ زانُن، یہِ چھُنہٕ ہلکہٕ زانُن۔ اَمہِ پتہٕ یہِ کٔژِم اوس؟ یہِ اوس 23ہِم۔ اور 24ہِم فرماوان، ونان، أن مخالفة الهوى تورث العبد قوة في بدنه وقلبه ولسانه۔ ونان کہِ نفسٲنی خواہشاتن اگر کانٛہہ نفر مخالفت کرِ، یا أمِس نفس آسہِ ونان یا آسہِ نہٕ مانان تہِ، یعنی تمہِ ساتہٕ آسہِ نہٕ مانان، ییٚمہِ ساتہٕ سُہ شریعتس مخالف آسہِ۔ اور اگر اکھ انسان پننٮ۪ن نفسٲنی خواہشاتن، مذموم نفسٲنی خواہشاتن مخالفت کرِ، یِم چھِ أمِس بندس بدنس منٛز تہِ قوت کران عطا اور دلس منٛز تہِ اور زیوِ تہِ۔ یعنی امہِ سۭتۍ چھُ أمِس قوت مِلان، أمۍ سُنٛد بدن کیٛاہ چھُ گژھان؟ قوی۔ قال بعض السلف، ونان سلفو منٛز ووٚن بعضو، الغالب لهواه أشد من الذي يفتح المدينة وحده۔ ونان یُس پننٮ۪ن نفسٲنی خواہشاتن پٮ۪ٹھ غلبہٕ لبہِ نا، یعنی غالب آسہِ تِمن پٮ۪ٹھ، سُہ آسہِ نہٕ نفسٲنی خواہشاتن ہُنٛد غلام بنیومُت، ونان سُہ چھُ زیادٕ مضبوٗط تٔمِس شخصہٕ سٕنٛدِ کھۄتہٕ یُس کُنُے زوٚن سورُے شہر فتح کرِ۔ یعنی اگر کانٛہہ سورُے شہر، کانٛہہ مُلک کرِ ہا سُہ فتح، تٔمۍ سٕنٛدِ کھۄتہٕ چھُ کُس زیادٕ مضبوٗط؟ یُس پننٮ۪ن نفسٲنی خواہشاتن پٮ۪ٹھ غلبہٕ لبہِ۔ گوٚو غرض چھُ، امہِ سۭتۍ چھُ أکِس انسانس کیٛاہ مِلان؟ قوت۔ چھُنہ قوت ارادہ چھُنہ أکِس انسانس بڑان۔ مثال، مےٚ ووٚنمو تۄہہِ ییٚتہِ یِہوٚے لیز اور کُرکُرے، تۄہہِ منٛز اوس کٲنٛسہِ لیز سۭتۍ، سُہ اوس نہٕ کھیوٚن۔ چھُنہ یُتھُے أمِس نفس وَنہِ ہا نا، نفسس چھُنہ آسان پریکٹس کرناوُن۔ مطلب، کانٛہہ تہِ چیٖز، اکھ انسان ہیٚکہِ ہُم، اکھ چیٖز اکھ انسان کھٮ۪وان چھُ، مثال، سنگتر چھُ اکھ انسان کھٮ۪وان، سنگترس کۭتیاہ خاش چھِ آسان؟ چھِنہ آسان 10 12 خاش۔ اکھ انسان کھیٚیہِ نا اکھ خاش، پتہٕ وَنہِ یہِ، 2 مِنٹن کھٮ۪مہٕ نہٕ وۄنۍ بہٕ کِہیٖنۍ تہِ۔ چھُنہ ٹھیٖک؟ یہِ چھُنہ اکھ ایٚگزرسایز، یعنی سُہ گژھان ہُہ پریکٹس کرناوان پننِس نفسس۔ یِتھے پٲٹھۍ چھُ اکھ انسان ییٚلہِ شہواتن پٮ۪ٹھ غلبہٕ لبہِ، یہِ کیٛاہ چھُ گژھان؟ أمِس چھُ قوت بڑان، مضبوٗط گژھان۔ چھا ٹھیٖک؟ ونان، وفي الحديث الصحيح المرفوع، ونان صحیح حدیثس منٛز چھُ آمُت مرفوع۔ مرفوع حدیث کیٛاہ گوٚو؟ یُس رسول اللہ علیہ الصلوۃ والسلامن کُن آسہِ، یعنی تِمو فرموو، "ليس الشديد بالصرعة"۔ ونان مضبوٗط نسا گوٚو نہٕ سُہ حقیٖقتس منٛز یُس باقین، اگر سُہ باقین سۭتۍ دب کرِ نا، ریسل کرِ، سُہ آسہِ تِمن پاوان پتھر۔ یہِ چھُنہ مضبوٗط ونان، مگر حقیٖقی مضبوٗط چھُنہٕ یہِ کینٛہہ۔ "ولكن الشديد الذي يملك نفسه عند الغضب"۔ لیکن مضبوٗط گوٚو سُہ یُس شرارتہٕ وِزِ پننِس نفسس پٮ۪ٹھ قابوٗ تھٲوِ۔ یُس شرارتہٕ وِزِ پننِس نفسس پٮ۪ٹھ کیٛاہ تھٲوِ؟ قابوٗ تھٲوِ۔ یِہوٚے چھُ مضبوٗط حقیٖقتس منٛز۔ چھا ٹھیٖک؟ "وكلما تمرن على مخالفة هواه اكتسب قوة إلى قوته"۔ یوٗتاہ اکھ اِنسان پریکٹس کرِ پننِس نفسٲنی خواہشاتن مخالفت کرنس، تیوٗتاہ چھُ یہِ زیادٕ زیادٕ قوت أمِس حٲصِل گژھان۔ چھُنہ وٕنکیٚس چھُو تۄہہِ اَڑٮ۪ن، یُس مےٚ اوٚتام تۄہہِ اوسوُ وَنُن، مثال کے طور پر، أسۍ آیہِ نا یور، بہٕ اوسُس تۄہہِ ٲدۍ وَنان، اللہ تعالیٰ کٔرِنۍ اَسہِ اخلاص عطا، چھُنہ؟ یہِ چھُ اللہ تعالیٰ کٔرِنۍ اَسہِ اخلاص عطا، یہِ عمل بنٲوِن پننہِ خٲطرٕ۔ وٕچھِو تُہۍ، یُتھُے یِمو آسہِ نا تۄہہِ میسیج ترٛٲومٕژ، یِتھ پٲٹھۍ کلاس ہسا چھُ گژھان، پتہٕ آسِوٕ تۄہہِ کوٚرمُت یہِ شیئر باقین سۭتۍ، آسِوٕ نا کوٚرمُت؟ مطلب، یِتھ پٲٹھۍ کلاس فلٲنۍ جایہِ ہسا گژھِ یِتھ پٲٹھۍ پروگرام اور باقٕے، تَمہِ سۭتۍ آسن باقیو تہِ رجسٹریشن کٔرمٕژ۔ لیکن وۄنۍ یُتھُے تُہۍ یور آیو، وۄنۍ کیٛازِ چھُ کرُن بیٚیہِ شیئر؟ مثال کے طور پر، وۄنۍ ما شیئر کرنٕچ ضروٗرت؟ تُہنٛدِ شیئر کرنہٕ سۭتۍ ما یی وۄنۍ بیٛاکھ نفر؟ سُہ مۄکلیو پروگرام۔ گوٚو اکھ اِنسان تَوَے گژھِ بچُن، یعنی پوٚتُس پانَس ہُم، تَتھ کیٛاہ وَنان، سیلفی تُلنہٕ سۭتۍ اور باقٕے باقٕے، اکھ اِنسان گژھِ بچُن۔ اکھ اِنسان گوٚژھ تِمو، کینٛہہ کامہِ گژھِ تِم آسنہِ، کینٛہہ عملہٕ یِم نہٕ بیٚیہِ کٲنٛسہِ آسَن پتہ لگان۔ مثال، تُہۍ آیو یور، یہِ گوٚو تھاوُن رۄبَس تہٕ پانَس درمیان۔ بیٚیہِ یُس وۄنۍ ییٚمِس پتہ لٔج تہٕ لٔگِس۔ یِم گژھن نہٕ شیئر کرنہِ یِم چیٖز۔ یا کُنہِ ساتہٕ چھُ کانٛہہ، مےٚ ووٚنمو تۄہہِ اوٚتانی، ویٖڈیو چھُ کانٛہہ تُلان، یہِ چھُنہٕ ٹھیٖک گژھان، یہِ چھُنہٕ اَصٕل گژھان۔ اگر وۄنۍ کٲنٛسہِ تُل تہٕ سُہ تھاوِ پننہِ جایہِ، تھاوِ نا؟ اَہن سا، أسۍ ٲسۍ فلٲنۍ جایہِ درسَس منٛز، یہِ گژھِ نہٕ آسُن ہُمہِ خٲطرٕ کینٛہہ، مےٚ کرن پتہٕ لُکھ واہ واہ۔ گوٚو، أمِس چھُ نفس وَنان، ژٕ کر یہِ شیئر، ہاں؟ لیکن أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ نفسٕچ مانُن چھُنہٕ اَتٮ۪ن أمِس کِہیٖنۍ۔ أمِس کیٛاہ گژھِ اَمہِ سۭتۍ؟ یہِ گژھِ مضبوٗط نفر بَنہِ، بَنہِ نا؟ گوٚو، یہِ چھُ اَتٮ۪ن تران فِکرِ۔ 24ہِم گوٚو، اَمہِ سۭتۍ چھِ قوت۔ اگر أسۍ یَژھان چھِ دِل سون گوٚژھ قوی گژھُن، زٮ۪و سٲنۍ گٔژھ قوی گژھٕنۍ، أسۍ چھِنہ فوراً وَنان، اَسہِ چھِ کانٛہہ چیٖز لگان پَتہ، أسۍ چھِ وَنان، أمِس چھُنہٕ قرارٕے یِوان، ییٖتِس کالَس نہٕ یہِ بیٚیہِ کٲنٛسہِ وَنہِ۔ گوٚو، ییٚلہِ یہِ صبر کرِ، صبر کرِ، صبر کرِ، أمِس کیٛاہ گژھِ؟ أمِس گژھِ قوت حٲصِل۔ اور 25ہِم ونان، أن الله سبحانه وتعالى جعل الخطأ واتباع الهوى قرينين، وجعل الصواب ومخالفة الهوى قرينين۔ ونان رۄبن ہسا چھُ دیُتمُت قرار، غلطی اور نفسٲنی خواہشاتن ہٕنٛز پیروی، یِم چھِ زٕ سٲتھی۔ یِم چھِ کیٛاہ؟ غلطی گژھ، خطا گژھُن اور نفسٲنی خواہشاتن پیروی، یِمن چھُ پانہٕ ؤنۍ تعلق۔ اور صحیح کانٛہہ کتھ کرٕنۍ اور نفسٲنی خواہشاتن ہٕنٛز مخالفت، یِمن تہِ چھُ تعلق۔ یہِ ترِ وۄنۍ فِکرِ، یہِ کیٛاہ مطلب گوٚو؟ یعنی اگر اکھ انسان نفسٲنی خواہشاتن ہٕنٛز پیروی کرِ، اتھ منٛز آسہِ کیٛاہ؟ خطا چھُ أتھۍ سۭتۍ جُڑِتھ آسان۔ اور اگر اکھ انسان نفسٲنی خواہشاتن مخالفت کرِ، یہِ آسہِ صحیح کٲم۔ یتھ منٛز یہِ نفسٲنی خواہشاتن ہٕنٛز پیروی کرِ، یہِ کیٛاہ آسہِ؟ یہِ آسہِ خطا۔ آو سمجھ؟ اور یتھ منٛز نفسٲنی خواہشاتن ہٕنٛز مخالفت آسہِ، سۄ کیٛاہ آسہِ؟ صحیح۔ گوٚو، یِم چھِ تھٲومٕتۍ رۄبن، خطا چھُ جُڑِتھ نفسٲنی خواہشاتن ہٕنٛز پیروی سۭتۍ، اور صحیح کٲم کرُن چھُ جُڑِتھ کتھ؟ نفسٲنی خواہشاتن ہٕنٛدِس مخالفتس سۭتۍ۔ وٕچھِو تُہۍ اتٮ۪ن کیٛاہ اصل نۄقطہٕ چھُ۔ ونان توے ووٚن سلفو منٛز أکۍ شخصن، ووٚنُن، "إذا أشكل عليك أمران لا تدري أيها أرشد، لا تدري أيها أرشد"، یعنی اگر ژےٚ دۄن چیٖزن منٛز گژھی اشکال، ژےٚ چھِ زٕ کامہِ کرنہِ، ژےٚ چھُے نہٕ مگر وۄنۍ تران فِکرِ زیادٕ صحیح کُس چھُ یِمو منٛز، وٕنکیٚس کیٛاہ گژھِ زیادٕ صحیح کرُن، وۄنۍ چھُنہ چُنُن أمِس۔ "فخالف أقربهما من هواك"، ژٕ کر تتھ مخالفت یُس ژےٚ نفس زیادٕ پہم آسی یژھان، سُہ کٔرۍ زِ نہٕ ژٕ کِہیٖنۍ تہِ۔ "فإن أقرب ما يكون الخطأ في متابعة الهوى"، کیازِ ساروی کھۄتہٕ قریب چھُ آسان خطا کتھ منٛز، غلطی کتھ منٛز، یُس ژٕ یتھ نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ۔ تۄہہِ سمجھ یِوان؟ یعنی زٕ چیٖز چھِ، تۄہہِ چھو زٕ کامہِ کرنہِ۔ یہِ چھُ وَنان، وۄنۍ کۄس ہِش کَرٕ بہٕ یِمو منٛز؟ أمِس چھُ وٕچھُن کہِ نفسَس کُس چھُ مےٚ زیادٕ پسنٛد، سُہ پَزِ نہٕ أمِس کَرُن، کیٛازِکہِ یُس نفسَس أمِس زیادٕ پسنٛد آسہِ، زیادٕ مُمکِن چھُ کہِ تَتھ منٛز آسہِ، سُہ آسہِ خطا، یا سُہ آسہِ نہٕ زیادٕ اَصٕل۔ تۄہہِ سمجھ یِوان؟ گوٚو، یہِ چھُ ہمیشہِ، تُہۍ ہیٚکِو یہِ کُنہِ تہِ جایہِ اٮ۪پلاے کٔرِتھ۔ مےٚ ووٚنمو تۄہہِ أتھۍ ایٚگزامپل، اگر تُہۍ کمل ومل ؤلِتھ چھُو اور کانٛگٕر چھُو تھٲومٕژ تٔپِتھ اور روٗم ہیٖٹر چھُ تھوٚومُت لگٲوِتھ، ہاں، وٕشنیر چھُ، اور اگر أمِس موج کرِ آلو، وٕشنیر کرُن چھا ثواب کِنہٕ غلط؟ مطلب، ٹھیٖک چیٖز۔ ٹھیٖک چھا؟ اور ہورٕ چھِ موج کران آلو۔ یہِ کیٛاہ چھُ؟ یہِ چھُنہ سا، یعنی، چھےٚ وۄنۍ بیٛاکھ اَصٕل کٲم۔ ہُتٮ۪ن چھِ أمِس تۭر لٔجمٕژ، أمِس لَگہِ تۭرِ سۭتۍ ہیٚکہِ یہِ مٔرِتھ تہِ، لیکن ہورٕ چھِ أمِس موج کران آلو۔ نفسَس کُس چھُ أمِس زیادٕ پسنٛد وٕنکیٚس؟ أتھی وٕشنیرَس بِہُن، اس لیے أمِس کیٛاہ چھُ کرُن؟ أمِس چھُنہٕ یہِ کرُن، یہِ وۄتھِ تھوٚد، یہِ کرِ ماجہِ ہُنٛد معنی۔ تۄہہِ سمجھ یِوان؟ گوٚو سٹیج چھُ اَتٮ۪ن تھاوُن۔ یہِ چھُنہ تھاوُن یاد؟ گوٚو مگر، یعنی ہمیشہِ چھِ تھاوٕنۍ شریعتٕچ روشنی چھِ تھاوٕنۍ برونٛٹھ کَنہِ۔ یِتھَے پٲٹھۍ تۄہہِ چھُ زَن گژھُن، تۄہہِ چھُو زَن ایڈمِشن کَرُن کُنہِ سکوٗلَس منٛز۔ أکِس جایہِ چھِ کو ایجوکیشن اور بیٚیِس جایہِ چھِ، تَتہِ چھِنہٕ کو ایجوکیشن کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ أمِس کوٚت پَزِ گژھُن؟ نفس کیٛاہ کَرِ أمِس پَسنٛد؟ کو ایجوکیشن ییٚتہِ آسہِ، نخرٕ وخرٕ ییٚتہِ ہیٚکہِ ہٲوِتھ۔ اور گوٚژھ بیٚیہِ أمِس کیٛاہ پَزِ اَتھ کَرٕنۍ؟ مُخالفت۔ ٹھیٖک چھا؟ چھُنہ یِہوٚے؟ گوٚو ہمیشہِ ہیٚکِو تُہۍ یہِ قاعدٕ ایپلاے، سوائے ییٚتٮ۪ن باسہِ أمِس اِشکال، یعنی أمِس چھُ وٕچھُن تَتٮ۪ن قرآن و سُنت کیٛاہ چھُ وَنان۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ کہِ یعنی خطا غلطی چھُ آمُت جوڑنہٕ کَتھ سۭتۍ؟ نفسٲنی خواہشاتن ہٕنٛز پیروی سۭتۍ۔ اور صواب صحیح راہ راست چھُ آمُت نفسٲنی خواہشاتن ہٕنٛز مُخالفت سۭتۍ۔ چھا ٹھیٖک؟ گوٚو یہِ چھُ اَتٮ۪ن تھاوُن یاد۔ اور 26ہِم ونان، أن الهوى داء ودواؤه مخالفته۔ ونان نفسٲنی خواہشات یۄس چھِ، یِہے بٮ۪مٲرۍ یۄس چھِ، أسۍ کۄس ہِش قٕسم چھِ ونان؟ تہٕ اصل ہیوٗ قٕسم نہٕ کینٛہہ، یعنی بُرٕ۔ نفسٲنی خواہشاتن ہٕنٛز پیروی ہسا چھِ بٮ۪مٲرۍ۔ کیٛاہ چھِ؟ اور امیُک شفا، امیُک دوا کیٛاہ چھُ؟ امِچ مُخالفت۔ امیُک دوا کیٛاہ چھُ؟ کانٛہہ نفر وَنہِ، مےٚ ہسا گوٚژھ اتھ دوا مِلُن۔ اتھ کیٛاہ چھُ تیٚلہِ؟ امیُک دوا چھُ امِچ مُخالفت۔ قال بعض العارفين، ونان بعض رۄب سٕنٛدیو زانن والیو منٛز فرموو، یعنی یِم نیک لُکھ چھِ آسان، تِمو ووٚن، إن شئت أخبرتك بدائك وإن شئت أخبرتك بدوائك۔ أمۍ ووٚن أکِس شخصس، ووٚنُس، اگر ژٕ یژھکھ، بہٕ وَنے ژےٚ، ژےٚ کیٛاہ بٮ۪مٲرۍ چھے، اور اگر ژٕ یژھکھ، بہٕ وَنے تَتھ بٮ۪مارِ کیٛاہ دوا چھُے۔ ٹھیٖک چھا؟ فرموہس، داؤك هواك ودواؤك ترك هواك ومخالفته۔ ووٚنُس، چٲنۍ بٮ۪مٲرۍ چھِ نفسٲنی خواہشات، اور تَتھ چھُے علاج کہِ ژٕ کَرَکھ تَمِچ مُخالفت۔ یہِ چھُ بالکل واضح۔ کانٛہہ نفر چھُنہ وَنان، بہٕ کِتھ کٔنۍ، بہٕ حظ چھُس فلٲنۍ، بہٕ حظ چھُس یِمن فِلمہٕ وٕچھان زیادٕ، حرام کٲری وٕچھان زیادٕ، بہٕ کِتھ کٔنۍ بچہٕ اَمہِ نِش؟ أمِس کیٛاہ چھُ وَنُن؟ یعنی یہِ چھُ ترٛاوُن، ژےٚ چھُے تِمو اسبابو نِش دوٗر روزُن، یِم ژےٚ اوکُن کھینٛچان چھِ۔ مطلب، کانٛہہ نفر چھُ وَنان، بہٕ چھُس موبایل کھُلاوان، بہٕ چھُس پَتہٕ گژھان گۄناہَن منٛز۔ بہٕ چھُس تٔمِس وَنان، ژٕ ییٚلہِ موبایل چلاوَکھ، ژٕ بِہزِ کِچنَس منٛز، ییٚتہِ زَن والد صٲب تہِ آسی، والدہ تہِ آسی، تٔتھی چلٲوزِ۔ یہِ ما وٕچھ تَتٮ۪ن غلط کانٛہہ چیٖز؟ آ سمجھ، چُٹھِ کِنۍ ٲسۍزِ نہٕ دروازَس تھاوان کِہیٖنۍ، کُنُے زوٚن ٲسۍزِ نہٕ بیٚہوان، یہِ چھُنہ اَتھ علاج۔ یِتھَے پٲٹھۍ اگر تُہۍ سوشل میٖڈیا نِوان چھِو غلطَس کُن، سُہ گوٚو ترٛاوُن سورُے۔ بیٚیہِ تۄہہِ کَتھ چھُو ضوٚرَتھ؟ سوشل میٖڈیا کیٛازِ چھُ چلاوُن؟ ما چھُ چلاوُن؟ کیٛازِ؟ فٲیدٕ کیٛاہ چھُ؟ بہٕ چھُس اکثر وَنان یہِ، کیٛازِ مےٚ چھُنہ پَتہ یہِ کوٗتاہ وُلٹہٕ چیٖز چھُ۔ یہِ چھُنہٕ اِنسانَس سیوٚد تھاوان، یہِ چھُنہٕ سیوٚد تھاوان۔ آز چھُ پَتہٕ حرام کٲری، یوٗٹیوٗب کھُلٲیِو، اَتھ تہِ چھِ ایڈز یِوان۔ تُہۍ ما چھِو پرٛیٖمِیَم ؤرجَن، ما چھِو تۄہہِ سبسکرایب کٔرمٕژ؟ پرٛیٖمِیَم ؤرجَن، تَتھ چھِ 149 رۄپیہِ پٮ۪وان رٮ۪تَس بَرٕنۍ۔ کوٗتاہ؟ 149 حظ، تیٚلہِ چھِنہٕ پَتہٕ ایڈز یِوان۔ بس۔ وۄنۍ کَتہِ ییٚلہِ تُہۍ چھِو پٮ۪ٹھَس پٮ۪ٹھ ایڈز اَتہِ یِوان، چھُنہ؟ وۄنۍ چھُنہ أمِس تھاوُن ہٮ۪س تَوَے۔ یہِ کَرِ تیُتُے استعمال، یہِ کیٛازِ پھَسہِ؟ ہورٕ چھُنہ آز فیس بُکَس پٮ۪ٹھ تہِ یِوان چھِ أمِس ایڈز اور باقٕے باقٕے وُلٹہٕ وُلٹہٕ چیٖز، اور اِنسٹاہَس پٮ۪ٹھ تہِ سارنٕے جایَن۔ یہِ کیٛازِ؟ یعنی أمِس چھُنہ، اگر أسۍ یَژھان چھِ دِلَس پنٛنِس حِفاظت کَرُن، تَتھ خٲطرٕ چھِ أچھَن پنٛنٮ۪ن حِفاظت کَرٕنۍ۔ اس لیے أچھ چھِنہ اَمے سۭتۍ گنٛدٕ گژھان۔ أسۍ کیٛازِ کَرو پَنٕنۍ أچھ گنٛدٕ؟ یُتھُے کووِڈ اوس آسان، سٲری ٲسۍ نہ تھاوان ماسک لٲگِتھ، ہے، کووِڈ ہسا گژھِ۔ اگر کٲنٛسہِ پوٚنٛد ٲسۍ یِوان، 10-15 نفر ٲسۍ أنٛدۍ أنٛدۍ ؤسۍ پٮ۪وان، تِم ٲسۍ وَنان، اَسے مہ لٲرِو أسۍ نا۔ تۄہہِ سمجھ یِوان؟ أسۍ نا کران، یا اگر کٲنٛسہِ کووِڈ اوس گژھان گۄڈٕنِکٮ۪ن دۄہَن، تٔمِس ٲسۍ نا نِوان، پَتہٕ ٲسۍ تھاوان تِمَن ہُتٮ۪ن تہِ لگٲوِتھ، یہِ اورٕ نہ سا أژۍزیو نہٕ کِہیٖنۍ، کوچہِ ووچہِ ٲسۍ نا بنٛد آسان، کیٛازِ؟ یہِ گوٚژھ نہٕ لارُن۔ تِتھَے پٲٹھۍ یِم چیٖز چھِ دِلَس سٲنِس کران ختم، دِلَس سٲنِس مُردٕ کران اور سون ٲخرت تباہ کران۔ لیکن اَسہِ چھُنہٕ احساس گژھان اَمیُک، أسۍ چھِ یورَے، أسۍ چھِ وَنان، یہِ چھُنہ فری۔ ییٚلہِ کانٛہہ چیٖز فری چھُ آسان، تَتھ منٛز چھِ پروڈکٹ أسۍ آسان، چھِنہ آسان؟ یُتھُے تۄہہِ کانٛہہ چیٖز فری مِلیو نا، تُہی چھُو آسان پروڈکٹ۔ مطلب، تَتھ منٛز چھُو تُہی یِوان کٕننہٕ، اَسہِ چھُنہٕ مگر فِکرِ تَران کِہیٖنۍ۔ اس لیے غرض چھُ، یعنی یِہوٚے چھُ پنٛنٮ۪ن نفسٲنی خواہشاتو نِش أکِس اِنسانَس بَچُن۔ بیٚیہِ چھُو تۄہہِ یوٗٹیوٗبَس پٮ۪ٹھ تہِ پَتہٕ یِوان تۄہہِ تِم تِم نفر، تُہۍ چھِو تِہُنٛد پَتہٕ بوزان تہٕ تُہۍ چھِو بدلٕے بدلٕے لاگان وَنُن۔ اہن حظ، اوترٕ اوسُم بوزان أکۍ سُنٛد، سُہ اوس وَنان، ہے، ییٚتہِ ہسا چھِ وَنان، لُکھ ہسا چھِ وَنان کہِ زٔنۍ چھِ یِوان کامیاب ماننہٕ، ییٚلہِ أمِس بَتہٕ تَگہِ اَصٕل رَنُن۔ یِژٕے یٲژ نہ سا چھَنہٕ کامیٲبی کینٛہہ، أمِس پَزِ ہُتھ پٲٹھۍ کَرُن، یِتھ پٲٹھۍ کَرُن، پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گژھُن۔ چھا ٹھیٖک؟ ٹھیٖک چھُ، یعنی زَنہِ تہِ چھِ باقٕے ایوینیوٗز آمٕتۍ تھاونہٕ، یہِ تہِ ہیٚکہِ ڈاکٹر بٔنِتھ، یہِ ہیٚکہِ انجینئر بٔنِتھ، چھُنہ؟ لیکن شرعی لباسَس منٛز، شرعی حدوٗدَن منٛز أمِس چھَنہٕ کانٛہہ پابندی اور اِسلامَس مُخالفت چھَنہٕ کَرٕنۍ۔ لیکن اصلس منٛز کیٛاہ چھُ؟ یُتھُے أسۍ وٕچھو نا، اللہ تعالیٰ ہن چھِ مردن اور زنٮ۪ن ہٕنٛدۍ رول تھٲومٕتۍ کیٛاہ؟ تِم چھِ اکھ أکِس کمپلمنٹ کران۔ زنہِ چھُ اصلی دایرہ کار کتہِ آمُت تھاونہٕ؟ گرٕ۔ ہُہ چھُ پتہٕ تٔمِس ایکسٹرا۔ مردس چھُ آمُت کیٛاہ تھاونہٕ؟ نٮ۪بر۔ اور سُہ ہیٚکہِ نا پتہٕ گرِ تہِ، سُہ ہیٚکہِ گرِ، یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ گرِکٮ۪ن مدد کران، خاندارنٮ۪ن مدد کران۔ گوٚو، لیکن ذمہٕ دٲری چھِنہ آمٕژ بٲگراونہٕ۔ اس لیے أمِس کیٛاہ چھِ وَنان؟ وَنان چھِ، گوٚو اگر کانٛہہ زٔنۍ اصل ہوم میکر آسہِ، یہِ آسہِ گرٕ سنبھالن واجٮ۪ن، یہِ چھِنہ کامیاب زٔنۍ کِہیٖنۍ، یہِ چھِنہ کامیاب۔ أمِس چھِنہ یِہے کٲم، بچن ہٕنٛز تربیت، اور أمِس چھِنہ سنبھالٕنۍ نٔو جنریشن۔ یہِ چھُ أمِس وَنان، نہ، ژٕ چھَکھ نہٕ کامیاب، ییٖتِس کالَس نہٕ ژٕ تِم چیٖز ایچیٖو کَرَکھ یُس مرد کران چھُ۔ تۄہہِ سمجھ یِوان؟ اور أمِس چھُ بۄنہٕ آسان کمنٹس، اہن سا، اَسہِ چھُ مولویو تَنہٕ پٮ۪ٹھ یی ووٚنمُت۔ پتہٕ چھُ أمِس، مےٚ وُچھ اکھ کمنٹ تٔمِس کٔرِتھ، یِتھ کٔنۍ وَنان، یِم چھِ اَسہِ وَنان کہِ اگر ہسا کٲنٛسہِ سجدٕ آسہِ ہا کَرُن، تیٚلہِ اوس مردس کَرُن سجدٕ۔ مےٚ چھُنہٕ باسان گۄڈٕ یہِ حدیث چھا صحیح۔ یہِ ٲس وَنان کۄس تام زٔنۍ تٔمِس بۄنہٕ کَنہِ۔ یِتھَے پٲٹھۍ حظ، مطلب، مِلیو نا أمِس ہٮ۪مت، یعنی وٕچھ سا ہے، یِتھ پٲٹھۍ ہسا چھُ۔ حالانکہ تہِ چھُنہٕ مسلہٕ، مردس تہِ چھِ آمٕتۍ حقوٗق دِنہٕ اور زَنٮ۪ن تہِ چھِ۔ لیکن أمۍ کوٚر نا یہِ چیٖز بیان، ہُم چھِ وَنان، سبحان اللہ، ژٕے چھُکھ ییٚتہِ کٲم کران، بیٚیہِ چھُنہٕ کٕہٕنۍ کران دُنیاہَس منٛز، یی چھُ اَسہِ، یِمے چیٖز چھِ اَسہِ پھٔہلاوٕنۍ۔ ژٕ چھُکھ وَنان تِمن، تُہۍ کٔرِو سایکالجی پٔرِو تُہۍ، فلٲنۍ چیٖز کٔرِو تُہۍ، بہٕ کرو تۄہہِ ڈیولپ دٮ۪ماغ تُہُنٛد، ہا؟ بہٕ ہیٚچھناوو تُہۍ نٔو نٔو۔ اکھ نفر چھُ وَنان، چھُ تَنہٕ پٮ۪ٹھ چھَنہٕ سیٖرتَس پٮ۪ٹھ کٲنٛسہِ کِتابٕے لیٚچھمٕژ 1400 ؤرِین منٛز اَصٕل کانٛہہ کِتاب۔ وۄنۍ ہسا لیٚچھ 1400 وُہٕرۍ کٔمۍ تام نفرَن کِتاب، سۄ چھِ کِتاب۔ تَنہٕ پٮ۪ٹھ نسا چھُنہٕ یِمو عٲلمو لیوٚکھمُت۔ تَنہٕ پٮ۪ٹھ چھَنہٕ سیٖرت تٔجمٕژ پرناونٕے کٲنٛسہِ، وۄنۍ پرناو بہٕ سیٖرت۔ تٔمِس چھُ وَنان اکھ نفر، تٔمِس آسان بۄن کٔرِتھ واہ واہ، آ، ژےٚ ووٚنُتھ تہٕ باقٕے چھُنہٕ کٲنٛسے ووٚنمُت۔ تۄہہِ سمجھ یِوان؟ راتہٕ مۄغلس ما چھُ یِوان آفتاب اَتھِ کِہیٖنۍ؟ نہ، راتہٕ کٲلِس سُہ چھُ وَنان آفتاب چھُنہٕ۔ تی چھُ۔ یِم چھِ أمِس کران واہ واہ۔ ووٚنمو، یہِ چھُ پَتہٕ کَمہِ سۭتۍ؟ اَمے یوٗٹیوٗب سۭتۍ گژھان۔ یہِ چھِ آسان بَنیمٕژ پوٚتُس فیمِنِسٹ۔ آوا سمجھ؟ اسلامس بالکل اسلام نِش نٮ۪برٕے آسان درٛامٕژ، أمِس چھَنہٕ آسان خبر ہورٕ، أمِس چھَنہٕ پَیی مےٚ کُس کوٚر لایک، شیئر تہٕ سبسکرایب۔ گوٚو تہِ تَمہِ لحاظ چھُ پَنُن پان یِمو فتنو نِش بچاوُن۔ گوٚو غرض چھُ کہِ 26 چیٖز کہِ نفسٲنی خواہشاتن ہٕنٛز پیروی چھِ بٮ۪مٲرۍ اور اَمیُک علاج کیٛاہ چھُ؟ یعنی اَمہِ مخالفت کَرٕنۍ۔ اور 27، أن الهوى تخليط ومخالفته حمية۔ وَنان ہوا یۄس چھُنہ آسان، یہِ نفسٲنی خواہشات، یہِ چھِ تخلیط۔ تخلیط مطلب گوٚو، تخلیطس چھُ ترجمہٕ گژھان ڈسٹربنس، یعنی تۄہہِ چھُ پتہ، برونٛٹھ، یعنی آز تہِ چھِنہ وَنان، وَنان چھِ دال چھِ گرم اور مُجہِ چھِ سرد۔ فلٲنۍ مُسٕر دال چھِ سرد کِنہٕ گرم؟ چھولہٕ دال چھِ فلٲنۍ گرم، چھِنہ أسۍ وَنان؟ ماز ہسا چھُ گرم، مٲشہِ ماز چھُ سرد۔ مثال، یہِ کیٛاہ گوٚو، یہِ سرد تہٕ گرم، یہِ کَتہِ چھُ آمُت؟ یہِ اوس اصلی گیلن اوس نا اصلی۔ تہٕ تۄہہِ آسیو پوٚرمُت ساینسس منٛز، سُہ اوس وَنان کیٛاہ ہیوٗمٲرٕس، ایکوس ہیوٗمر چھُنہ تۄہہِ بوٗزمُت؟ تِم مُختٔلِف ہیوٗمٲرٕس چھِنہ آسان۔ تہٕ یَتھ کیٛاہ وَنان، سُے اوس تٔمۍ سُنٛدُے۔ یہِ چھُ تَمے اعتبار یِوان وَننہٕ۔ تِم ہیوٗمٲرٕس مُختٔلِف فِلیوٗڈٕس ٲسۍ نا آسان جِسمَس منٛز أمِس، اگر تِمَن منٛز ڈِسٹربَنٕس گژھِ ہا نا، یہِ اوس بٮ۪مار گژھان۔ تۄہہِ سمجھ یِوان؟ یہِ اوس کیٛاہ گژھان؟ تی چھُ وَنان، یہِ چھُ ابن القیم صٲب تَمے اعتبار سمجھاوان، وَنان یُس ہسا نفسٲنی خواہشات چھِ نا، یہِ چھُ یِمَن کیٛاہ؟ فِلیوٗڈَن ہٕنٛز ڈِسٹربَنٕس۔ یہِ چھُنہٕ أمِس، یہِ چھُنہٕ سیٚدیو پَدیو روزان، یہِ چھُنہٕ بیلنسَس منٛز آسان۔ ومخالفته حمية۔ اور نفسٲنی خواہشاتن مخالفت کرُن چھُ پرہیز۔ یِتھ پٲٹھۍ کانٛہہ بٮ۪مار کیٛاہ چھُ کران؟ پرہیز کران چھُ۔ ويخاف على من أفرط في التخليط وجانب الحمية أن يصرعه داؤه۔ ونان تٔمِس متعلق چھُ خوف، یُس ڈسٹربنس أمِس منٛز کیٛاہ افراط گژھِ، یعنی أمِس سورُے بیلنسس منٛز روزِ نہٕ سُہ، سُہ بنہِ نفسٲنی خواہشاتن ہٕنٛز پیروی کرن وول، اور حمیہ ترٛاوِ سُہ، پرہیز کرِ نہٕ سُہ، سُہ آسہِ نہٕ پرہیز کران، أمِس کیٛاہ گژھِ؟ اگر کٲنٛسہِ بٮ۪مٲرۍ گٔے اور سُہ کرِ نہٕ پرہیز، أن يصرعه داؤه، أمۍ سُنٛد یۄس یہِ بٮ۪مٲرۍ چھےٚ نا، یہِ ژھٕنہِ أمِس پتھر پٲوِتھ، یہِ ہیٚکہِ نہٕ پتہٕ تھوٚد ؤتھِتھ۔ أسۍ سمجھو یہِ ییٚمہِ اعتبار، نفسٲنی خواہشاتن ییٚلہِ یہِ پیروی کرِ، أمۍ سٕنٛز یہِ نفسٲنی خواہشاتن ہٕنٛز پیروی والہِ أمِس پتھر، یہِ ہیٚکہِ نہٕ پتہٕ کھڑا گٔژھِتھ۔ قال عبد الملك ابن قريب، ونان عبد الملك ابن قریب اوس اکھ شخص، ونان أمۍ ووٚن، مررت بأعرابي، ونان بہٕ ہسا گُزریوس أکِس اعرٲبِس نِش، اکھ دوٗریُک ہا، یُس آسہِ ہا ریگِستانس منٛز دوٗر بسان گامُک اکھ شخصا اوس، ونان بہٕ گُزریوس کیٛاہ؟ أمۍ سٕے کِنۍ گُزریوس بہٕ۔ بہٕ ہسا گُزریوس کٔمِس کِنۍ؟ أمۍ سٕے اعرٲبِس کِنۍ گُزریوس بہٕ۔ اچھا، به رمد شديد، ونان أمِس اوس أچھن زبردست دود۔ امہِ أچھ دادِ سۭتۍ اوس أمِس کیٛاہ؟ اوٚش وسان، ودموعه تسيل، أمِس اوس اوٚش وسان۔ چھُنہ کٲنٛسہِ آسان أچھ تِم وۄزجہِ گٔمژٕ؟ أمِس اوس أچھن کیٛاہ وسان؟ على خديه، أمِس اوس بٕتھِس پٮ۪ٹھ یہِ اوٚش وسان۔ فقلت ألا تمسح عينيك، ونان مےٚ ووٚن أمِس، ژٕ کیٛازِ نہٕ أچھن دیٖزِ ہا پھش، مطلب اوٚش وتھرٲیزِ ہا۔ ونان أمۍ ووٚن، نهاني الطبيب عن ذلك۔ ووٚن أمِس چھُ ڈاکٹرن کوٚرمُت منع اَمہِ نِش، حکیٖمن چھُ منع کوٚرمُت کہِ أچھن دیٖزِ نہٕ پھش۔ چھُنہ کُنہِ ساتہٕ ڈاکٹر وَنان کٲنٛسہِ، ہے، أچھن نہ دیٖزِ نہٕ پھش کِہیٖنۍ تہِ، چھا؟ أمِس تہِ اوس ووٚنمُت۔ پتہٕ ووٚننس، ولا خير في من إذا زجر لا ينزجر وإذا أمر لا يأتمر۔ پتہٕ ووٚننس، تٔمِس منٛز چھُنہٕ کٕہٕنۍ تہِ خٲر، اگر سُہ کُنہِ چیٖزٕ نِش پتھ آو تھاونہٕ، سُہ روٗز نہٕ پتھ، اور اگر تٔمِس کُنہِ چیٖزُک حُکُم آو دِنہٕ، تٔمۍ کوٚر نہٕ سُہ چیٖز، ٹھیٖک چھا، مےٚ ووٚن طبیٖبن، یہِ چیٖز کٔرۍ زِ نہٕ کِہیٖنۍ، بہٕ روٗدُس پتھ۔ تٔمِس منٛز چھُنہٕ خٲرٕے، ییٚمِس وننہٕ آو یہِ کٲم کٔرۍ زِ نہٕ کِہیٖنۍ، سُہ روٗد نہٕ پتھ، اور تٔمِس آو وننہٕ یہِ کٲم کٔرۍ زِ، تٔمۍ کٔر نہٕ سۄ کِہیٖنۍ تہِ۔ فقلت ألا تشتهي شيئا؟ ونان مےٚ ووٚن تٔمِس، ووٚنمَس، ژےٚ چھُے نا کانٛہہ چیٖز پسنٛد کینٛہہ، کھٮ۪کھ ما کینٛہہ؟ مطلب کینٛہہ حظ اصل کانٛہہ کُرکُرے ما کھٮ۪کھ، لیز ما کھٮ۪کھ؟ قال بلى۔ ونان تٔمۍ ووٚنُن، آ، بہٕ چھُس یژھان، دِل چھُم زبردست یژھان بہٕ کھٮ۪مہٕ ہا فلٲنۍ فلٲنۍ چیٖز، ولكني أحتمي، لیکن بہٕ چھُس پرہیز کٔرِتھ۔ کیٛاہ چھُس؟ پتہٕ ووٚننس، إن أهل النار غلبت شهوتهم حميتهم فهلكوا۔ ووٚننس، کیٛازِ یِم جہنمی چھِنہ جہنمی، ونان تِہنٛز یۄس شہوت چھےٚ تٔمۍ لوٚب تِہنٛدِس پرہیزس پٮ۪ٹھ غلبہٕ، اس لیے تِم گٔے ہلاک۔ جہنمی کیٛازِ گٔے جہنمس؟ اَسہِ ووٚن تی، تِم کمن پتہٕ پتہٕ پٔکۍ؟ شہوتن پتہٕ پتہٕ، نفسٲنی خواہشاتن پتہٕ پتہٕ، اس لیے تِم کیٛاہ گٔے؟ ہلاک۔ گوٚو تِتھے پٲٹھۍ ووٚننس، اگر بہٕ تہِ ڈاکٹر أمِس حکیٖم سٕنٛدِس وننس پٮ۪ٹھ پرہیز کرٕ نہٕ کِہیٖنۍ، مےٚ تہِ گژھِ پتہٕ تکلیٖف بڑِ مےٚ۔ گوٚو یتھ منٛز چھِ سانہِ خٲطرٕ نصیحت۔ سانہِ خٲطرٕ کیٛاہ نصیحت چھِ؟ أسۍ گژھو، یعنی یہِ چھِ بٮ۪مٲرۍ، نفسٲنی خواہشاتن ہٕنٛز پیروی چھِ بٮ۪مٲرۍ۔ یہِ چھِ کیٛاہ؟ اِمبیلنس أمۍ سٕنٛدِس جسمس منٛز گژھان، اتھ چھُ علاج پرہیز کرُن، یِمو نِش دوٗر روزُن۔ أسۍ چھِنا عقل مند نفر؟ عقل مند نفر کٔمِس ونان؟ اَسہِ چھِنا عقل سارنٕے؟ عقل مند نفر ییٚلہِ أمِس حُکُم دِمو، یہِ چھُ سُہ کیٛاہ؟ عمل تتھ پٮ۪ٹھ کران۔ ییٚلہِ أمِس منع کرو غلط چیٖزو نِش، یہِ کیٛاہ چھُ تَمہِ نِش دوٗر روزان؟ اس لیے یہِ چھُ تیٚلہِ، اس لیے گوٚو نفسٲنی خواہشاتن ہٕنٛز مخالفت کرٕنۍ، یِہوٚے چھُ پرہیز اور یِہوٚے تھاوِ اَسہِ محفوٗظ۔ گوٚو یہِ چھُ اَسہِ بیٛاکھ چیٖز، ییٚلہِ أسۍ اَتھ پٮ۪ٹھ غور و فکر کرو، أسۍ روزو یِمو نِش دوٗر۔ اور 28ہِم چیٖز، تُہۍ چھِو یژھان، أسۍ چھِنا یژھان کہِ اللہ تعالیٰ گوٚژھ اَسہِ توفیٖق دیُن نیکیَن ہُنٛد، کِنہٕ نہ؟ چھِنا یژھان؟ وۄنۍ اللہ تعالیٰ دِیِن اَسہِ سارنٕے نیکیَن ہُنٛد توفیٖق۔ فرماوان، أن اتباع الهوى يغلق عن العبد أبواب التوفيق۔ ونان اگر کانٛہہ نفسٲنی خواہشاتن ہٕنٛز پیروی چھُ کران، یِم چھِ أمِس شخصس توفیٖقٕکۍ دروازے بنٛد کران۔ أمِس کیٛاہ گژھان؟ توفیٖقٕکۍ۔ ويفتح عليه أبواب الخذلان۔ أمِس چھِ یہِ نفسٲنی خواہشاتن ہٕنٛز پیروی خذلان، یعنی توفیٖق تھوٚد وۄتھنٕکۍ دروازٕ کھُلاوان۔ أمِس چھُنہٕ پتہٕ رۄب سٕنٛدِ طرفہٕ، أمِس چھُ رۄب بے یار و مددگار ترٛاوان۔ أمِس چھُنہٕ پتہٕ توفیٖق مِلان رۄب سٕنٛدِ طرفہٕ۔ کٔمِس؟ یُس نفسٲنی خواہشاتن ہٕنٛز کیٛاہ آسہِ کران؟ پیروی۔ فتراه يلهج بأن الله لو وفق لكان كذا وكذا۔ ونان، یہِ چھُ آسان ونان کثرت سان، ہے، اگر رۄب دِیہِ ہا مےٚ توفیٖق، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ گژھِ ہا۔ چھُنہ کانٛہہ ونان، اگر مےٚ رۄب دِیہِ ہا توفیٖق، بہٕ تہِ پرٕ ہا نٮ۪ماز، رۄب دِیہِ ہم توفیٖق، بہٕ کرٕ ہا علم حٲصِل، رۄب دِیہِ ہم توفیٖق، بہٕ کرٕ ہا فلٲنۍ چیٖز۔ لیکن وقد سد على نفسه طرق التوفيق، ہورٕ چھِ آسان أمۍ پانے توفیٖقٕکۍ وتے کرِمژ کیٛاہ؟ بنٛد، باتباعه هواه۔ کیٛازِ؟ أمۍ چھِ آسان پننٮ۪ن نفسٲنی خواہشاتن ہٕنٛز پیروی کٔرمٕژ۔ گوٚو، یہِ نفسٲنی خواہشاتن ہٕنٛز پیروی سۭتۍ چھِ توفیٖقٕکۍ دروازٕ کیٛاہ گژھان؟ بنٛد۔ پتہٕ چھِ آسان ونان، رۄبا مےٚ دِ توفیٖق۔ ہورٕ آسان نفسٲنی خواہشاتن ہٕنٛز کیٛاہ کران؟ پیروی۔ أمِس کتہِ مِلہِ توفیٖق؟ ونان، وكان بعض السلف يطوف بالبيت۔ تُہۍ وٕچھِو بھائی، یعنی تُہۍ چھِو نفسٲنی خواہشات کتٮ۪ن ہٮ۪کان حملہٕ کٔرِتھ؟ ونان، اکھ شخص ہسا اوس کران بیت اللہس طواف۔ کیٛاہ اوس کران؟ فنظر إلى امرأة جميلة، أمِس پیٚیہِ أکِس خوٗبصوٗرت زنہِ کُن نظر، فمشى إلى جانبها، یہِ گوٚو طواف کران کران أمۍ سٕے نزدیٖک۔ ہیٚکہِ نا گٔژھِتھ یِم چیٖز؟ اچھا، ثم قال، أمۍ ووٚن پتہٕ شعر اکھ۔ کیٛاہ ووٚنُن؟ ووٚنُن، أهوى هوى الدين واللذات تعجبني، فكيف لي بهوى اللذات والدين۔ شعرُک مطلب چھُ کہِ مےٚ چھُ دیٖن تہِ ہورٕ پسنٛد، لیکن لذات تہِ چھَم خۄش گژھان، یِم نفسٲنی خواہشات تہِ چھِم خۄش گژھان۔ مےٚ کِتھ کٔنۍ گژھِ وۄنۍ یہِ حظ یہِ لذت تہِ حٲصِل تہٕ دیٖن تہِ؟ یعنی ووٚن شعرُک مطلب چھُ یِہوٚے۔ ہۄس زٔنۍ ٲس نا، سۄ ٲس نا بوزان، تٔمۍ ووٚننس، دع أحدهما تنل الآخر۔ ووٚنُس، دۄیو منٛز ترٛاو اکھ، ژےٚ گژھی بیٛاکھ حٲصِل۔ اگر ژےٚ دُنیٲوی لذت چھے ضوٚرتھ، تیٚلہِ گوٚو دیٖن ترٛاوُن۔ اگر دیٖن چھُے ضوٚرتھ، تیٚلہِ کیٛاہ گٔے؟ تیٚلہِ گٔے ہُم نفسٲنی خواہشات ترٛاوُن۔ چھُنہ اصل؟ گوٚو یہِ چھُ ییٚتٮ۪ن اَسہِ تران فِکرِ کہِ تیٚلے مِلی ژےٚ توفیٖق، ییٚلہِ ژٕ نفسٲنی خواہشاتن ہٕنٛز پیروی کرکھ نہٕ۔ گوٚو نفسٲنی خواہشاتن ہٕنٛز پیروی سۭتۍ چھِ أمِس توفیٖقٕکۍ دروازٕ بنٛد گژھان۔ گوٚو اگر أسۍ یژھان چھِ اَسہِ گژھِ نہٕ توفیٖقٕکۍ دروازٕ بنٛد گژھٕنۍ کِہیٖنۍ، تیٚلہِ چھَنہٕ نفسٲنی خواہشاتن ہٕنٛز پیروی کرٕنۍ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ 29ہِم ونان، أن من نصر هواه فسد عليه عقله ورأيه۔ ونان، یُس پننٮ۪ن نفسٲنی خواہشاتن مدد کرِ، مطلب، یعنی یُس یِہٕنٛز پیروی آسہِ کران، ونان، أمۍ سٕنٛز عقل تہِ چھِ گژھان خراب اور أمۍ سٕنٛز رأے تہِ چھِ پتہٕ خراب گژھان۔ یہِ چھُنہٕ صحیح رأے ہٮ۪کان دِتھ، أمِس چھُنہٕ صحیح آیڈیاز یِوان کینٛہہ، أمِس چھُنہٕ صحیح ڈیسیجن ہٮ۪کان پوٚتُس نِتھ کِہیٖنۍ تہِ۔ ونان کیٛازِ؟ أمِس کیٛازِ گژھان یہِ چیٖز؟ ییٚلہِ أمۍ نفسٲنی خواہشاتن ہٕنٛز پیروی کٔر، أمۍ کٔر نفسٲنی خواہشاتن یہِ مدد، ونان، لأنه قد خان الله في عقله۔ کیٛازِ أمۍ کٔر رۄبس خیانت پننہِ عقلہِ ہٕنٛدِس بارس منٛز۔ رۄبن چھِنہ أمِس یہِ نعمت دِژمٕژ، یہِ جسم چھُنہ، یہِ چھُ اَسہِ رۄبہٕ سٕنٛدِ طرفہٕ امانت۔ چھُنا امانت؟ یہِ عقل تہِ کیٛاہ چھُ رۄب سٕنٛدِ طرفہٕ؟ امانت۔ أمِس ٲس یہِ رۄب سٕنٛدِ اطاعتس منٛز لاگٕنۍ۔ أمۍ کتھ منٛز لٲج یہِ؟ نفسٲنی خواہشاتن ہٕنٛز پیروی منٛز۔ گوٚو أمۍ کیٛاہ کٔر اتھ امانتس؟ خیانت۔ ونان، فأفسده عليه، رۄبن ژھٕنۍ أمِس یہِ عقلٕے بِگٲڑِتھ۔ وهذا شأنه سبحانه وتعالى في كل من خانه في أمر من الأمور فإنه يفسده عليه۔ ونان پرٛٮ۪تھ کٲنٛسہِ سۭتۍ چھُ یِہوٚے معاملہٕ، یُس تہِ رۄبس کرِ نا خیانت کُنہِ تہِ چیٖزس منٛز، رۄب چھُ تٔمِس سُے چیٖز پتہٕ ژھٕنان خراب کٔرِتھ۔ اگر رۄب کرِ، یعنی انسان کرِ رۄبس أچھن ذٔریعہٕ خیانت، رۄب ژھٕنہِ أمۍ سٕنٛز أچھ تباہ کٔرِتھ۔ تۄہہِ چھُو نا بوٗزمُت، اکھ شخص اوس، تٔمِس گوٚو بُزرگی منٛز کیٛاہ گوٚو تٔمِس؟ گاش گوٚو تٔمِس أچھن۔ تٔمۍ ووٚن پتہٕ، ووٚنُن یہِ، ووٚن، مےٚ چھِ 40 ؤری برونٛٹھ أکِس مستوٗراتہِ کُن شہوت سان نظر پیٚمٕژ۔ تٔمۍ آسہِ ہا پتہٕ توبہٕ تہِ کوٚرمُت۔ سُہ اوس وَنان، اگر مےٚ، تٔمِس اوس پننہِ جایہِ خوف، سُہ اوس وَنان، اگر مےٚ یہِ گاش آسہِ تَمے بدلہٕ تہِ گوٚمُت، یہِ چھُ کٲفی۔ یعنی سُہ اوس سمجھان کیٛاہ، غیر محرمس کُن شہوت سان نظر ترٛاوٕنۍ، اگر مےٚ گاش تہِ نِن اتھ پٮ۪ٹھ، یہِ چھُ امیُک سزا۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے رۄب چھُ أمِس یہِ عقلٕے ژھٕنان ختم کٔرِتھ۔ چھُنہ کانٛہہ، یُس یِمن نفسٲنی خواہشاتن ہٕنٛز پیروی گژھان کران چھُنہ کانٛہہ، یِہوٚے باطل قٕسمہٕ کِس محبتس منٛز گژھِ، تٔمِس کٔرۍتو تُہۍ خبر کۭژاہ نصیحت، یہِ پزِ نہٕ کرُن کینٛہہ، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ سُہ چھا مانان نصیحت؟ کِہیٖنۍ۔ تٔمِس چھُنہٕ کٕہٕنۍ، تٔمِس چھُنہٕ سمجھٕے آسان یِوان۔ گوٚو وجہ چھُ کہِ أمۍ کٔر خیانت اتھ نعمتس منٛز، اللہ تعالیٰ چھُ سُہ نعمتٕے پتہٕ أمِس خراب ژھٕنان کٔرِتھ۔ اچھا، وٕچھِو تُہۍ وۄنۍ اَمہِ پتہٕ ترٛہِم فٲیدٕ۔ فرماوان، أن من فسح لنفسه في اتباع الهوى، یُس پننِس نفسس پٮ۪ٹھ کُشادگی کرِ پٲدٕ نفسٲنی خواہشاتن ہٕنٛز پیروی منٛز، سُہ آسہِ نہٕ وٕچھان کِہیٖنۍ دیٖنن کیٛاہ ووٚن، سُہ آسہِ وَنان، یہِ مےٚ نفس وَنہِ، بہٕ کرٕ تہِ۔ أمۍ کوٚر نا نفسس کُشادگی؟ ضيق عليها في قبره ويوم معاده، أمِس یی پگاہ قبر تہِ تنگ کرنہٕ اور قیامتُک دۄہ تہِ یی أمِس تنگی پٲدٕ کرنہٕ۔ ومن ضيق عليها بمخالفة الهوى، یُس وۄنۍ نفسس پٮ۪ٹھ تنگی کرِ نفسٲنی خواہشاتن ہٕنٛز مخالفت ذٔریعہٕ، وسع عليها في قبره ومعاده، أمِس یی پگاہ کرنہٕ قبر تہِ کُشادٕ اور أمِس یی پگاہ ٲخرتس منٛز تہِ کُشادگی کرنہٕ۔ تۄہہِ سمجھ یِوان؟ یُس أسۍ ٲدۍ ونیو نا، الجزاء من جنس العمل، یُس أمۍ عمل کٔر تیُتھُے یی أمِس تمیُک بدلہٕ دِنہٕ۔ أمۍ کٔر ییٚتہِ پانس تنگی رۄب سٕنٛدِس فرما بردٲری منٛز۔ ہاں، أمِس اوس نفس ونان فلٲنۍ چیٖز کر، أمۍ کوٚر نفس تنگ، أمِس یی پگاہ کُشادگی عطا کرنہٕ۔ اور یُس ییٚتہِ نفسس یَلہٕ ترٛاوِ، بے لگام ترٛاوٮ۪س، ہاں، أمِس کیٛاہ یی پگاہ کرنہٕ تَتہِ؟ وٕچھِو تُہۍ، اللہ تعالیٰ ہن فرموو، وٕچھِو تُہۍ، یہِ کیٛاہ زبردست فٲیدٕ چھُ۔ ونان رۄبن ہسا کوٚر اِشارٕ، فرموو، وجزاهم بما صبروا جنة وحريرا۔ ونان اللہ تعالیٰ دی یِمن جزا پگاہ اَمہِ سببہٕ یُس یِمو صبر کوٚر۔ رۄب دی یِمن اکھ جنت اور بیٚیہِ کیٛاہ دِیَکھ؟ حریٖر۔ حریٖر گوٚو سِلک۔ اکھ دِیَکھ جنت، بیٚیہِ کیٛاہ دِیَکھ؟ سِلک۔ وٕچھِو تُہۍ وۄنۍ۔ فلما كان في الصبر الذي هو حبس النفس عن الهوى خشونة وتضييق۔ ونان یُتھُے یِمو دُنیاہَس منٛز صبر کوٚر نا، تَتھ منٛز، صبرَس منٛز چھُنہ آسان تنگی۔ اَسہِ ووٚن نا اوٚتام، یعنی گۄڈٕنیتھٕے صبرَس منٛز چھِ آسان تنگی گژھان أمِس اِنسانَس نفسَس پٮ۪ٹھ۔ اور بیٚیہِ خشونہ، خشونہ گوٚو کانٛہہ چیٖز پھۄہَر آسُن۔ یعنی صبر چھُ آسان أمِس تیُتھ زَن تہِ أمۍ پھۄہَر لباس لوگ، کٔنٛڈۍ دار لباس لوگ۔ گوٚو صبرَس منٛز چھِنہ تنگی، اور صبرَس منٛز ما چھُ أمِس سکوٗن مِلان دُنیاوی اعتبار فی الحال کِہیٖنۍ تہِ۔ وَنان، جازاهم على ذلك، أمِس کیٛاہ دیُت، یِمن کیٛاہ دیُت اللہ تعالیٰ ہن جزا؟ نعومة الحرير، سِلکہِ ہٕنٛز نرمی۔ سِلکہِ ہُنٛد پلو کیٛاہ چھُ آسان؟ نرم۔ گوٚو دُنیاہَس منٛز ٲسۍ یِمن زَن پھۄہریار گوٚمُت، لیکن رۄبن کیٛاہ دیُتنکھ؟ نرم پلو۔ اور دُنیاہَس منٛز کٔر یِمو پانس تنگی، رۄبن کیٛاہ دیُتنکھ؟ وسعة الجنة، اور جنتٕچ کُشادگی۔ جنتس ہیوٗ کُشادٕ کیٛاہ چھُ؟ یُس ٲخری نفر گژھِ نا جنتس منٛز، تٔمِس کوٗتاہ مِلہِ؟ ٲخری نفر یُس یی نا جہنم منٛز کھالنہٕ اور سُہ گژھِ ٲخری نفر کتھ منٛز؟ جنتس منٛز۔ تٔمِس فرمایہِ رۄب، نیر، یوٗتاہ دُنیا چھُنا، امیُک 10 ٹایمٕز چھُے ژےٚ جنتس منٛز۔ دُنیا کوٗتاہ بوٚڑ چھُ؟ ییٚتہِ چھُ اَسہِ دُنیاہَس منٛز آسان زٔمیٖنَس شےٚ مرلہٕ، چھِنہ آسان؟ أتھۍ پٮ۪ٹھ چھِ یہِ لڑٲے لاگان ہمساین سۭتۍ، باقین سۭتۍ۔ یہِ پلینٹ کوٗتاہ بوٚڑ چھُ، دُنیا کوٗتاہ بوٚڑ چھُ، أمِس آسان 10 ٹایمٕز امیُک، 10 گُنہٕ۔ یہِ وَنہِ رۄبَس، کوٚت حدیٖث منٛز چھُ آمُت، یہِ وَنہِ رۄبَس، رۄبا، ژٕ چھُکھ بادشاہ، یَتھ کیٛاہ وَنان، ژٕ چھُکھ مےٚ سۭتۍ مذاق کران، یہِ چھُ حدیٖث منٛز آمُت۔ رۄب یُتھُے أمۍ سُنٛد یہِ کلام بوزِ، رۄب ترٛاوِ مُسکراہٹ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یعنی یُس ٲخری نفر جنتس منٛز اَژِ، تٔمِس کیٛاہ آسہِ؟ 10 دُنیاہن برابر۔ سمجھ چھا یِوان؟ گوٚو کۭژاہ کُشادگی آسہِ تَتہِ؟ تَتہِ چھُ جنتس منٛز اگر اَکوے کُل ییٚمِس مِلیو، یہِ کھسہِ گُرِس پٮ۪ٹھ، 70 ؤرین پکہِ نا یہِ تَتھ سایس تل، سُہ آسہِ نہٕ مۄکلان سُہ کُل کِہیٖنۍ تہِ۔ تیٖژاہ کُشادگی۔ کیٛازِ؟ أمۍ کٔر نا دُنیاہَس منٛز صبرٕ ذٔریعہٕ پننِس نفسس پٮ۪ٹھ کیٛاہ؟ تنگی۔ أمِس اوس نفس وَنان، فلٲنۍ چیٖز کر، فِستٲنۍ چیٖز کر، گوٚو رۄب دی أمِس پگاہ۔ یہِ چھُنہ یژھان ٲخرتس منٛز کُشادگی، تَمہِ خٲطرٕ چھُ صبر کرُن۔ تۄہہِ سمجھ یِوان؟ وقال أبو سليمان الداراني رحمه الله في هذه الآية جزاهم بما صبروا عن الشهوات۔ وَنان رۄبن کیٛازِ دیُت یِمن یہِ جزا؟ کیٛازِ یِمو کوٚر شہوتو نِش صبر۔ یِمن اوس نفس وَنان، فلٲنۍ چیٖز کٔرِو، فِستٲنۍ چیٖز کٔرِو، یِمو کوٚر تَمہِ نِش کیٛاہ؟ صبر۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ اوس اَسہِ ترٛیٚیِم چیٖز، گوٚو یُس نفسٲنی خواہشاتن ہٕنٛز پیروی کرِ نہٕ کِہیٖنۍ، أمِس کرِ اللہ تعالیٰ ٲخرتس منٛز کُشادگی عطا اور ٲخرتس منٛز کرٮ۪س تیُتھ لباس عطا یُس بالکل نرم آسہِ۔ تۄہہِ سمجھ یِوان؟ اللہ تعالیٰ کٔرِن اَسہِ تہِ جنت عطا۔ آمین یا رب العالمین۔ اور 31ہِم، أن اتباع الهوى يصرع العبد عن النهوض يوم القيامة عن السعي مع الناجين كما صرع قلبه في الدنيا عن مرافقته۔ ونان یُس نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ کران، یہِ نفسٲنی خواہشاتن ہٕنٛز پیروی پاوِ أمِس تمہِ ساتہٕ ٲخرتس منٛز پتھر، یہِ ہیٚکہِ نہٕ نجات یافتہ لُکن سۭتۍ پٔکِتھ کِہیٖنۍ تہِ، یہِ ہیٚکہِ نہٕ تِمن سۭتۍ پٔکِتھٕے۔ یِتھ پٲٹھۍ أمۍ دُنیاہس منٛز پنُن دِل پتھر ترٛوو، یہِ اوس نہٕ ییٚتہِ پکان رٕتٮ۪ن لُکن سۭتۍ، رٕتۍ لُکھ ٲسۍ، تِم ٲسۍ نہٕ نفسٲنی خواہشاتن ہٕنٛز پیروی کران کینٛہہ، یہِ اوس نہٕ تِمن سۭتۍ ییٚتہِ پکان، ٲخرتس منٛز تہِ ہیٚکہِ نہٕ یہِ تھوٚد ؤتھِتھ کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ ییٚمۍ نہٕ دُنیاہس منٛز رۄب سٕنٛدِ خٲطرٕ سجدٕ کوٚر، رۄب ییٚلہِ پگاہ دِیہِ نا حُکُم کہِ سجدٕ کٔرِو، تِم ہٮ۪کن نہٕ ٲخرتس منٛز تہِ سجدٕ کٔرِتھ۔ یِتھے پٲٹھۍ چھُ ییٚتہِ۔ وۄنۍ اگر أسۍ نفسٲنی خواہشاتن ہٕنٛز پیروی کرو، أسۍ ہٮ۪کو نہٕ تیٚلہِ ٲخرتس منٛز نجات یافتہ لُکن ہٕنٛدِس صفس منٛز ٲسِتھ۔ سمجھ چھا یِوان؟ أسۍ چھا یژھان تہِ؟ أسۍ ما چھِ یژھان؟ أسۍ تہِ گٔژھۍ آسٕنۍ نجات یافتہ لُکن منٛز، اس لیے تیٚلہِ چھُ ییٚتہِ أکِس انسانس نفسٲنی خواہشاتن ہٕنٛز مخالفت کرٕنۍ۔ اور امہِ پتہٕ چھُ 32ہِم ونان، أن اتباع الهوى يهل العزائم ويوهنها۔ ونان اگر کانٛہہ نفسٲنی خواہشاتن ہٕنٛز پیروی کران چھُ، یہِ چھُ أمۍ سٕنٛدِس عزمس، عزم گوٚو یعنی یُس أمِس یہِ چھُ آسان ڈِٹرمنیشن، یہِ چھُ تتھ کھُلاوان، أمِس چھُ ڈیُل گژھان سُہ۔ ويوهنها، یہِ چھُ اتھ کمزور کران، أمِس چھُنہٕ پتہٕ عزم روزان۔ یُتھُے اکھ انسان گژھِ نا گۄنہس منٛز اکہِ لٹہِ، أمۍ وٕچھ فلم، فلم، فلم دۄہے دۄہے، یہِ چھُ پتہٕ ونان بہٕ رُکہٕ ہا، لیکن یہِ چھُنہٕ ہٮ۪کان رُکِتھ۔ یہِ کرِ نا کُنہِ کامہِ ہُنٛد عزم، یہِ چھُنہٕ سُہ ہٮ۪کان ایچیو کٔرِتھ کِہیٖنۍ۔ گوٚو أمِس چھُ عزم گژھان پست، یہِ چھُنہٕ پتہٕ، یہِ چھُ پست ہمت بنان، یہِ چھُنہٕ کانٛہہ چیٖزٕے ہٮ۪کان کٔرِتھ، چھُنہ؟ یہِ آسیو تۄہہِ وٕچھمُت، یُس گۄنہن منٛز زیادٕ چھُنہ پٮ۪وان، پننِس نفسس منٛز آسہِ اَسہِ وٕچھمُت، یہِ چھُ کمزور گژھان، یہِ چھُنہٕ کُنہِ چیٖزُک عزم ہٮ۪کان کٔرِتھ، أمِس چھُنہٕ دِلس پتہٕ سُہ سکوٗن مِلان کِہیٖنۍ تہِ کانٛہہ چیٖز کرنہٕ۔ یہِ چھُ وَنان، بہٕ گژھٕ ہا بیٚیہِ أتھۍ شہوتس کُن، بہٕ کرٕ ہا بیٚیہِ یِہوٚے چیٖز۔ تۄہہِ سمجھ یِوان؟ ومخالفته تشدها وتقويها۔ اور نفسٲنی خواہشاتن ہٕنٛز مخالفت کیٛاہ چھِ أمِس؟ یہِ پَریو اَسہِ اَمہِ برونٛٹھ تہِ۔ یہِ چھُ أمۍ سٕنٛدِس نفسس، عزمس کیٛاہ کران؟ مضبوٗط، تقویت دِوان۔ والعزائم هي مركب العبد الذي يسيره إلى الله والدار الآخرة۔ ونان یُس ہسا عزم چھُنہ آسان أکِس انسان سُنٛد، عزم حض عزم، ڈِٹرمنیشن، ونان یہِ چھِ أکِس نفرٕ سٕنٛز سوٲرۍ۔ عزمٕے چھِ اصلی کیٛاہ آسان؟ یِتھ پٲٹھۍ أمِس دُنیاہَس منٛز سفر چھُ آسان کرُن، یہِ کتھ پٮ۪ٹھ چھُ کھسان؟ گُرِس پٮ۪ٹھ کھسہِ، ہاں؟ یِتھے پٲٹھۍ کھسہِ، ٹانگس پٮ۪ٹھ کھسہِ، بہٕ وَنہٕ نا یِمے سوارِ، کاترس پٮ۪ٹھ کھسہِ، اوٗنٹس پٮ۪ٹھ کھسہِ، یِتھے پٲٹھۍ سکوٗٹی پٮ۪ٹھ کھسہِ، گاڑِ منٛز کھسہِ نا؟ گوٚو دُنیاہَس منٛز چھُ أمِس سفر کرناوان یِہوٚے۔ لیکن مثال، ییٚلہِ تُہۍ تہِ درٛایو نا گرِ، تُہۍ کتٮ۪ن، مطلب، تۄہہِ کتہِ پٮ۪ٹھ کوٚروٕ سفر یور شروٗع؟ کُنہِ گاڑِ واڑِ منٛز کھٔتۍ نا، لیکن تۄہہِ کوٚروٕ نا تَمہِ برونٛٹھ عزم۔ اگر کٲنٛسہِ عزمٕے گوٚو ڈوٚل أتھی گرِ بسترسٕے منٛز، سُہ وَنہِ، تھاو، مےٚ چھُنہٕ نیرُن، آز ٲس نا تۭر، یہِ وَنہِ، مےٚ چھُنہٕ نیرُن، گوٚو تیٖتِس کالس کری نہٕ أمِس ہۄ ظٲہری سوٲرۍ کینٛہہ فٲیدٕ، ییٖتِس کالس نہٕ أمِس گۄڈٕ أنٛدرٕ کیٛاہ آسہِ؟ عزم آسہِ۔ اوس یہِ وَنان، عزمٕے چھِ آسان سۄ سوٲرۍ، یۄس أمِس اللہ تعالیٰ ہَس کُن نِوان چھےٚ اور ٲخرتس کُن نِوان چھَس۔ فمتى تعطل المركب أوشك أن ينقطع المسافر۔ اگر أمۍ سٕنٛز سوٲری گژھِ کیٛاہ؟ یعنی سۄ پیٚیہِ، سۄ رُکہِ۔ یہِ ما واتہِ تیٚلہِ، یہِ مسافر گژھِ منقطع، یہِ واتہِ نہٕ منزلِ مقصوٗدس۔ اس لیے نفسس مخالفت کرنہٕ سۭتۍ کیٛاہ چھُ أمِس عزم گژھان پۄختہٕ؟ تُہۍ وٕچھِو تہِ ییٚلہِ قٕصہٕ وَنہِ۔ ونان، ودخل خلف بن خليفة على سليمان بن حبيب بن المهلب۔ ونان، خلف ابن خلیفہ گوٚو أمِس شخصس نِش، أکِس حُکمرانس نِش دٲخٕل۔ أمِس کیٛاہ اوس ناو؟ سلیمان ابن حبیب۔ ٹھیٖک چھا؟ یہِ ژاو کٔمِس نِش؟ سلیمان ابن حبیب ابن المهلب۔ وعنده جارية، أمِس نِش ٲس اکھ لونڈی ٲس أمِس اَتٮ۪ن۔ ٹھیٖک چھا؟ تہٕ يقال لها البدر، أمِس ٲسۍ وَنان کیٛاہ؟ بدر۔ بدر کیٛاہ گوٚو؟ زوٗن۔ أمِس اوس ناو کیٛاہ؟ زوٗن اوس أمِس ناو۔ أمِس ٲسۍ وَنان بدر۔ کیٛازِ؟ من أحسن الناس وجها، یہِ ٲس بڑٕ خوٗبصوٗرت۔ ٹھیٖک چھا؟ اور أمِس بادشاہس ٲس یہِ خۄش تہِ گژھان۔ ٹھیٖک چھا؟ فقال له سليمان: كيف ترى هذه الجارية؟ ونان سلیمانن ووٚن أمِس شخصس، ووٚنُس، ژےٚ کِژھ چھے یہِ جاریہ باسان، یہِ لونڈی کِژھ چھے باسان؟ ونان أمۍ ووٚن، أصلح الله الأمير، ما رأت عيناي أحسن منها قط۔ أمۍ ووٚن، ہے، اللہ تعالیٰ تھٲوِن سٲنِس أمیٖرس، حُکمرانس صحت، اصلاح کٔرنس، مےٚ چھَنہٕ وٕچھمٕژ، میانیو أچھو چھَنہٕ یِژھ خوٗبصوٗرت زٔنۍ وٕچھمٕژ کِہیٖنۍ۔ فقال له: خذ بيدها۔ ونان أمۍ ووٚن أمِس، نیر، نِنہٕ یہِ، کر أمِس سۭتۍ نِکاح۔ یہِ گٔے ژےٚ۔ کر ژٕ أمِس سۭتۍ نِکاح۔ أمۍ ووٚنُس، یہِ چھِ خوٗبصوٗرت، دوٚپنَس، یہِ گٔے ژےٚ۔ فقال ما كنت لأفجع الأمير بها۔ أمۍ ووٚنُن نہٕ، بہٕ کرن نہٕ امہِ ذٔریعہٕ، ییٚلہِ أمۍ ووٚن، بہٕ کرن نہٕ امیر امہِ ذٔریعہٕ، یعنی حکمران کرن نہٕ امہِ ذٔریعہٕ بہٕ، یہِ حظ یہِ، ناراض، غمگیٖن کینٛہہ۔ مطلب کیٛاہ چھُ؟ یعنی مطلب یہِ چھو تۄہہِ پسند۔ اگر بہٕ یہِ نِمن، تۄہہِ گژھیو امہِ سۭتۍ غم۔ اس لیے بہٕ چھُس نہٕ یژھان تُہۍ غمگیٖن کرٕنۍ، بہٕ نِمن نہٕ یہِ کِہیٖنۍ تہِ۔ اچھا۔ وقد رأيت شدة عجبه بها، حالانکہ مےٚ وُچھ کہِ یعنی حکمران چھُ أمِس، یُس یہِ حاکم اوس، یہِ چھُ بڑٕ، أمِس چھُ یہِ خۄش گژھان۔ ٹھیٖک چھا؟ اس لیے یہِ گژھِ غمگیٖن اگر یہِ أمِس مےٚ دی۔ فقال، ونان أمۍ حکمرانن ووٚنُس، ويحك، ووٚنُس، تبٲہی ٲسِن چانہِ خٲطرٕ۔ خذها على شدة عجبي بها، ووٚنُس، اگر ژےٚ یہِ خۄش تہِ چھِ گژھان، نیر نِن ژٕ، ژٕے کر أمِس سۭتۍ نیر۔ کیٛازِ؟ وٕچھِو کیٛازِ، یہِ چھُ سانہِ خٲطرٕ نصیحت۔ ليعلم حواي أني له غالب، تاکہِ میٲنِس نفسٲنی خواہشاتن ترِ فکرِ، بہٕ چھُس تِمن پٮ۪ٹھ غالب۔ مےٚ چھُ خۄش گژھان یہِ نفسس، لیکن بہٕ چھُسے ژےٚ توتہِ ونان، ژٕے نِن یہِ۔ کیٛازِ میٲنِس نفسس گوٚژھ ترُن فکرِ کہِ مےٚ چھُ تتھ پٮ۪ٹھ غلبہٕ، سُہ چھُنہٕ مےٚ پٮ۪ٹھ غالب کِہیٖنۍ تہِ۔ آوا سمجھ؟ وأخذ بيدها، اور تٔمۍ نی پوٚتُس یہِ۔ گوٚو غرض کیٛاہ چھُ اتھ منٛز؟ یعنی اتھ منٛز چھُ یِہوٚے سانہِ خٲطرٕ۔ یہِ چھُ غلام لونڈی اوس نا آسان، گۄڈٕ ٲسۍ نا آسان، آز چھُنہٕ یہِ چیٖز۔ تۄہہِ سمجھ یِوان؟ یہِ چھُ الگ اکھ ٹاپک، لیکن سانہِ خٲطرٕ چھِ نصیحت کہِ یعنی أمۍ ووٚنُس، میٛانٮ۪ن نفسٲنی خواہشاتن گٔژھ ترُن فکرِ کہِ یہِ چھُ اَسہِ پٮ۪ٹھ غالب، أسۍ نسا چھِنہٕ أمِس پٮ۪ٹھ چلان۔ یِہوٚے گوٚژھ نا سانٮ۪ن نفسٲنی خواہشاتن ترُن فکرِ کہِ یہِ چھُ اَسہِ پٮ۪ٹھ غالب۔ نفس وَنہِ کانٛہہ چیٖز کر، أسۍ مانوس نہٕ، أسۍ وَنوس یہِ چیٖز کرو نہٕ أسۍ کِہیٖنۍ، کیٛازِ اَتھ منٛز چھِ شریعتٕچ مخالفت گژھان۔ تۄہہِ سمجھ یِوان؟ کرو أسۍ کِنہٕ کِہیٖنۍ؟ نفس چھُ وَنان فیس بُک چلاو، تُہۍ کیٛاہ ؤنِوس؟ نہ، نہ، یہِ چھُنہٕ چلاوُن، یہِ چھُ ڈی ایکٹیویٹ کَرُن، بلکہِ ڈِلیٖٹٕے ژھٕنُن کٔرِتھ۔ چھُنہ کَرُن؟ تیٚلے وَنو نا أسۍ، یِم چھِ مضبوٗط نفر۔ ٹھیٖک چھا؟ پگاہ اگر کانٛہہ سرخر کرنہٕ خٲطرٕ أسۍ وَنو، ہے، أمِس چھُ نفسس پٮ۪ٹھ زبردست قابوٗ۔ چھُنہ؟ یہِ چھُنہٕ فیس بُک ویس بُک چلاوان کِہیٖنۍ۔ یہِ آوا سمجھ؟ کٔژِم اوس؟ دۄیہِ ترٛہِم۔ تیٚیہِ ترٛہِم ونان، أن مثل راكب الهوى كمثل راكب فرس حديد صعب جموح۔ ونان یُس ہسا نفسٲنی خواہشاتن پٮ۪ٹھ سوار چھُ آسان، نفسٲنی خواہشاتن ہٕنٛز پیروی کرن وول چھُ آسان، تٔمۍ سٕنٛز مثال چھِ تٔمِس سوار سٕنٛدۍ پٲٹھۍ یُس گُرِس پٮ۪ٹھ سوار چھُ، مگر سُہ گُر چھُ تیز رفتار، حدیدہ، اور بیٚیہِ کیٛاہ چھُ؟ صعب، مگر سخت۔ سخت حظ مطلب سُہ چھُنہٕ دِوان کھسنہٕ۔ جموح، اور بیٚیہِ چھُ سُہ یہِ حظ کران، ہوٚڈ کران، چھُنہ لتہٕ تُلان کانٛہہ گُر، وَنان سُہ چھُ یُتھُے۔ تُہۍ وٕچھِو تُہۍ، لا لجام له، تٔمِس چھَنہٕ لگامٕے، مطلب لگام تہِ چھَنہٕ تٔمِس لٲگِتھ۔ یُس نفسٲنی خواہشاتن ہُنٛد غلام چھُنہ آسان، سُہ چھُ تٔمِس گُرِس پٮ۪ٹھ سوار، یُس خطرناک ہوٚڈل گُر چھُ، تیز رفتار چھُ، لگام چھَنہٕ تٔمِس۔ وۄنۍ کیٛاہ گژھِ أمِس؟ فيوشك أن يصرعه فرسه في خلال جريه به أو يسير به إلى مهلكة۔ قریب چھُ کہِ أمِس ژھٕنہِ یہِ گُرُے دٲرِتھ، چھُنہ ییٚلہِ نہٕ أمِس لگام تہِ چھِ کِہیٖنۍ، مطلب لگام روٚستُے، أمِس چھَنہٕ تھپھ وپھ کُنہِ، یہِ چھُ پٮ۪ٹھ ہوٚڈل گُر، یہِ تُلہِ وۄٹھ تہٕ کیٛاہ ژھٕنٮ۪س دٲرِتھ، نتہٕ کیٛاہ گژھِ؟ نتہٕ پکہِ یہِ تیوٗتاہ تیز، یہِ لگایہِ أمِس کُنہِ جایہِ، ییٚتٮ۪ن یہِ ہلاک ژھٕنہِ أمِس کٔرِتھ۔ یِہوٚے چھُ نفسٲنی خواہشاتن ہُنٛد غلام آسان۔ قال بعض العارفين: أسرع المطايا إلى الجنة الزهد في الدنيا۔ ونان جنتس کُن چھِ ساروی کھۄتہٕ تیز رفتار سوٲرۍ دُنیاہس نِش بے رغبتی کرُن، دُنیاہُک محبت نہٕ دِلس منٛز تھاوُن، چھِ تیز رفتار سوٲرۍ یۄس تۄہہِ کوٚت نِیو؟ جنتس۔ وأسرع المطايا إلى النار حب الشهوات۔ اور یُس نارس کُن آسہِ نا یژھان جلدی گژھُن، سُہ ونان، مےٚ ؤنِو جلدی وَتھ، بہٕ گژھٕ ہا کتھ منٛز؟ جہنمس منٛز۔ سُہ گوٚو شہواتن ہُنٛد محبت۔ شہواتن ہُنٛد کیٛاہ؟ محبت۔ ومن استوى على متن هواه أسرع به إلى وادي الهلكات۔ یُس ہسا نفسٲنی خواہشاتن ہٕنٛدِس اتھ گُرِس پٮ۪ٹھ سوار گوٚو، یہِ واتنایہِ تٔمِس تیزی سان ہلاکت چٮ۪ن وادین۔ آوا سمجھ؟ وقال آخر، اور بیٚیہِ أکۍ شیخن ووٚن، أشرف العلماء من هرب بدينه من الدنيا واستصعب قياده على الهوى۔ ونان ساروی کھۄتہٕ شرف وول عٲلِم چھُ سُہ یُس پنُن دیٖن ہٮ۪تھ ژَلہِ کَمہِ نِش؟ دُنیا نِش۔ یعنی اگر تٔمِس دُنیا آسہِ نا فتنس منٛز ترٛاوان، سُہ کیٛاہ آسہِ؟ سُہ آسہِ دیٖن بچاوان۔ اور نفسٲنی خواہشاتن آسہِ سُہ قابوٗ کرُن مُشکِل گژھان۔ سُہ آسہِ نفسٲنی خواہشاتن، یہِ حظ یہِ، ہُنٛد پیروی کرن وول۔ یِہوٚے چھُ ساروی کھۄتہٕ بہتریٖن۔ تۄہہِ سمجھ یِوان؟ یہِ کٔژِم اوس؟ یہِ اوس 33ہِم کہِ، یعنی نفسٲنی خواہشاتن ہُنٛد پیروی کرن وول چھُ تٔمِس گُرِس پٮ۪ٹھ سوار، ییٚمِس نہٕ لگام لٲگِتھ چھِ کِہیٖنۍ، یُس تیز رفتار چھُ اور ہوٚڈ کرن وول چھُ، لتھ تُلن وول چھُ، سُہ ژھٕنہِ أمِس ہلاک کٔرِتھ۔ تِتھے پٲٹھۍ یُس نفسٲنی خواہشاتن ہُنٛد غلام آسہِ، یہِ واتنایہِ أمِس تیزی سان کتھ منٛز؟ ہلاکتس منٛز اور جہنمس منٛز۔ چھا ٹھیٖک؟ اور امہِ پتہٕ چھُ 34ہِم ونان، أن أعدى عدو للمرء شيطانه وهواه۔ ونان أکِس شخصس چھُ ساروی کھۄتہٕ بوٚڑ دُشمن شیطان اور بیٚیہِ أمۍ سٕنٛز نفسٲنی خواہشات۔ وأصدق صديق له عقله۔ اور ساروی کھۄتہٕ بہتریٖن دوست کُس چھُ أمِس؟ عقل۔ والملك الناصح له، اور بیٚیہِ سُہ فرشتہٕ یُس أمِس رۄبن چھُ آسان تھوٚومُت، یُس أمِس نصیحت خٲر خواہ چھُ آسان۔ فإذا اتبع هواه أعطى بيده لعدوه۔ ییٚلہِ وۄنۍ اکھ شخص نفسٲنی خواہشاتن ہٕنٛز پیروی کران چھُ، یہِ چھُ دِوان پنُن اتھٕ پننِس دُشمنس سٕنٛدِس اتھس منٛز، "رَٹ سا، یہِ گوٚو میون اتھٕ، یہِ تھاو پانس اتھِ۔" اچھا، پتہٕ کیٛاہ گژھان چھُ؟ واستأسر له، یہِ چھُ پانے تٔمۍ سُنٛد قٲدی بنان۔ وأشمته به، اور یہِ چھُ تٔمِس پانس پٮ۪ٹھ کیٛاہ؟ خۄش کران۔ ییٚلہِ یہِ پننِس دُشمن سٕنٛز پیروی کرِ، دُشمن کیٛاہ گژھِ؟ سُہ ترٛایہِ نا اَسُن أمِس، یہِ چھُ تٔمِس اَسناوان پانس پٮ۪ٹھ۔ وساء صديقه، یہِ چھُ پننِس دوستس ناراض کران۔ ووليه، اور پننِس مددگارس ناراض کران۔ وهذا هو بعينه، ونان یِہوٚے گوٚو، ییٚمۍ یہِ کوٚر نا، ییٚمۍ پننِس دُشمن سٕنٛز پیروی کوٚر اور پنُن دوست ترٛووُن أتھی، ونان أتھۍ چھِ ونان جهد البلاء، یعنی مُصیبتن ہٕنٛز انتہا، مشقتس منٛز ییٚلہِ یہِ پیٚیہِ۔ ودرك الشقاء، ییٚلہِ یہِ بدبختی ہٕنٛزن پستین منٛز گژھِ۔ وسوء القضاء، یِہوٚے گوٚو بدتریٖن، یعنی أمۍ سُنٛد یہِ حظ یہِ معاملہٕ، قضا أمِس، ہاں؟ یُس أمِس گژھان چھُ، ہاں، بدتریٖن نتیٖجہٕ اور بدتریٖن معاملہٕ چھُ أمِس گژھان۔ وشماتة الأعداء، اور بیٚیہِ چھُ یِہوٚے کتھ منٛز؟ شماتة الأعداء، یعنی دُشمنن چھُ یہِ پانس پٮ۪ٹھ اسناوان۔ أسۍ چھِ یژھان کہِ دُشمن گژھن اسٕنۍ اَسہِ۔ وٕچھ، یعنی یِمو ژورو چیٖزو نِش چھِ أسۍ منٛگان پناہ رسول اللہ علیہ الصلوۃ والسلام۔ کمہِ نِش؟ جهد البلاء، یعنی جهد البلاء، اَصلی چھُ آمُت درك الشقاء وسوء القضاء وشماتة الأعداء۔ اَمہِ نِش چھِ أسۍ پناہ منٛگان۔ گوٚو اس لیے أمۍ کیٛاہ کوٚر؟ یہِ گوٚو یُس نفسٲنی خواہشاتن ہٕنٛز پیروی کرِ، یہِ چھُ برابر یِمنٕے چیٖزن منٛز پھسان۔ أسۍ چھِ یژھان أسۍ گٔژھۍ یِمن چیٖزن منٛز پھسٕنۍ۔ گوٚو اس لیے تَمہِ لحاظ تیٚلہِ چھُ أمِس کیٛاہ؟ نفسٲنی خواہشاتن ہٕنٛز مخالفت کرٕنۍ۔ اور 35ہِم، أن لكل عبد بداية ونهاية۔ ونان ہر بندس چھِ آسان ابتدا تہِ تہٕ انتہا تہِ، چھُنہ؟ فمن كانت بدايته اتباع الهوى كانت نهايته الذل والصغار والحرمان والبلاء المطبوع بحسب ما اتبع من هواه۔ ونان چھُ، ییٚمِس بندس ابتدا آسہِ نفسٲنی خواہشاتن ہٕنٛز پیروی، یعنی تٔمۍ کٔر ابتداہس منٛز نفسٲنی خواہشاتن ہٕنٛز پیروی، تٔمۍ سُنٛد انتہا کیٛاہ آسہِ؟ پستی اور صغار، صغار تہِ گوٚو پستی، ہاں، اور بیٚیہِ حرمان، ذلت اور پستی اور محرومی اور بیٚیہِ کیٛاہ؟ مُصیبت۔ تٔمِس چھِ مُصیبتٕے مُصیبت وٕچھِنۍ۔ کٔمِس؟ یُس نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ کران۔ کمہِ اعتبار؟ یوٗتاہ تٔمۍ نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ کٔرمٕژ۔ بل يصير له ذلك في نهايته عذابا يعذب به في قلبه۔ بلکہِ پتہٕ نفسٲنی خواہشاتن ہٕنٛز پیروی چھِ لاسٹس أمِس عذاب بنان، ییٚمہِ ذٔریعہٕ أمۍ سٕنٛدِس دِلس چھُ یِوان عذاب کرنہٕ۔ یہِ ووٚن اَسہِ گۄڈَے، ییٚلہِ تہِ کانٛہہ رۄبس بغٲر کٲنٛسہِ سۭتۍ محبت کران چھُ، رۄب چھُ پتہٕ أمِس اَمے چیٖزٕ ذٔریعہٕ عذاب کران۔ قال أبو علي الدقاق، ونان ابو علی الدقاق اوس فرماوان رحمۃ اللہ علیہ، ونان، من ملك شهوته في حال شبيبته أعز الله تعالى في حال كهولته۔ ونان یُس، کیٛاہ ونان، یُس پننٮ۪ن شہوتن پٮ۪ٹھ قابوٗ تھاوِ پننہِ نوجوٲنی منٛز، اللہ تعالیٰ کرِ أمِس عزت عطا ییٚمہِ ساتہٕ یہِ پتہٕ بُزرگ گژھِ، بوٚڑ گژھِ۔ تۄہہِ سمجھ یِوان؟ أسۍ چھِنہ یژھان اَسہِ گوٚژھ رۄب کرُن عزت عطا، عظمت عطا۔ تَمہِ خٲطرٕ کیٛاہ چھُ کرُن؟ پننِس نفسس پٮ۪ٹھ چھُ قابوٗ تھاوُن۔ یِمن حرام کٲریَن منٛز چھُنہٕ أکِس اِنسانس پیوٚن کِہیٖنۍ۔ چھا ٹھیٖک؟ اور 36ہِم، یہِ فرموو نا رسول اللہ علیہ الصلوۃ والسلام فرمووُکھ، احفظ اللہ يحفظك۔ ژٕ کر اللہ تعالیٰ ہس حفاظت، رۄب کری ژےٚ حفاظت۔ تعرف إلى الله في الرخاء يعرفك في الشدة۔ ژٕ کرناو پنٕنۍ پہچان رۄبس آسٲنیَن منٛز، سُہ پرزناوی ژےٚ کمہِ ساتہٕ؟ سختیَن منٛز۔ نوجوٲنی منٛز چھِنہ أکِس اِنسانس آسٲنی آسان، خوشی آسان، اور بُزرگی منٛز کیٛاہ چھُس آسان پتہٕ؟ سختی، مشقت آسان۔ گوٚو ییٚلہِ یہِ نوجوٲنی منٛز رۄبس تھاوِ یاد، رۄب تھاوِ أمِس کمہِ ساتہٕ تھاوٮ۪س خیال؟ بُزرگی منٛز۔ یہِ چھُ رۄب، یہِ فرموو اَسہِ رسول اللہ علیہ الصلوۃ والسلام۔ گوٚو تی چھُ ییٚتٮ۪ن تران فِکرِ۔ اور 36ہِم ونان، أن الهوى رق في القلب۔ ونان یُس یہِ نفسٲنی خواہشات چھےٚ نا، یہِ چھِ دِلٕچ غۄلٲمی۔ یہِ کیٛاہ چھِ دِلٕچ؟ أمۍ سُنٛد دِل چھُ غۄلام آسان۔ وغل في العنق۔ أمِس چھُ گردنہِ منٛز طوق آسان۔ مطلب سُہ یُتھُے برونٛٹھ ٲسۍ نا قٲدی ٲسۍ نِوان قٲد کٔرِتھ، اکھ ٲسۍ تٔمِس آسان چینہٕ لٲگِتھ زنٛگن، نرٮ۪ن، اور بیٚیہِ اوس تٔمِس گردنہِ منٛز تہِ سُہ ششتٕر آسان ترٲوِتھ۔ ونان یُس یہِ نفسٲنی خواہشاتن ہٕنٛز پیروی چھِ، یہِ چھِ دِلٕچ غۄلٲمی، اور بیٚیہِ چھِ أمِس گردنہِ منٛز زن کیٛاہ آسان لگٲوِتھ؟ سُہ طوق آسان لگٲوِتھ۔ وقيد في الرجل، اور بیٚیہِ چھِ أمِس زنٛگن تہِ، کھۄرن تہِ آسان گنٛڈ کٔرِتھ۔ آوا سمجھ؟ ومتابعه أسير لكل سيء الملكة۔ اور نفسٲنی خواہشاتن ہُنٛد پیروی کرن وول چھُ ہر بُرٕ سلوٗک کرن وٲلۍ سُنٛد غۄلام آسان۔ فمن خالفه، یُس وۄنۍ نفسٲنی خواہشاتن مخالفت کرِ، عتق من رقه، یہِ گوٚو گۄڈٕنیتھٕے دِلچہِ غۄلٲمی نِش آزاد، أمۍ سُنٛد دِل چھُنہٕ غۄلام روزان۔ وصار حرا، یہِ چھُ بنان آزاد۔ وخلع الغل من عنقه، یہِ چھُ پننہِ گردنہِ منٛز سُہ طوق ژھٕنان کٔڑِتھ۔ والقيد من رجله، اور پننیو یِمو کھۄرو منٛز تہِ چھُ یہِ ژھٕنان سُہ چین کیٛاہ؟ کٔڑِتھ۔ وصار بمنزلة رجل سالم لرجل بعد أن كان رجلا فيه شركاء متشاكسون۔ وَنان یہِ چھُ اَمہِ پتہٕ بنان تٔمِس شخصہٕ سٕنٛدۍ پٲٹھۍ، یہِ چھُ أکسٕے ذاتہٕ سُنٛد غۄلام بنان۔ اَمہِ پتہٕ کہِ یہِ اوس گۄڈٕ واریاہن نفرن ہُنٛد غۄلام بنیومُت۔ چھُنہ یہِ چھُ بنان کیٛاہ؟ رۄبہٕ سُنٛد بندٕ چھُ یہِ بنان۔ تۄہہِ سمجھ یِوان؟ سمجھ چھا یِوان؟ یہِ چھُ ابن القیم صٲب ونان، ونان چھُ یتھ منٛز حض قصیدہ نونیس منٛز، ونان چھُ، فروا من الرق الذي خلقوا له فبلوا برق النفس والشيطان۔ ونان ییٚمہِ غۄلٲمی خٲطرٕ لُکھ ٲسۍ نا پٲدٕ آمٕتۍ کرنہٕ، تمہِ نِش چھِ یِم ژلان۔ أسۍ کٔمۍ سٕنٛدِ غۄلٲمی خٲطرٕ ٲسۍ پٲدٕ آمٕتۍ کرنہٕ؟ رۄبہٕ سٕنٛدِ۔ ونان تمہِ نِش ژٔلۍ لُکھ، تِم آیہِ پتہٕ مُبتلا کرنہٕ کتھ منٛز؟ نفسٕچ اور شیطان سٕنٛدِ غۄلٲمی منٛز۔ أسۍ چھِ وۄنۍ کُہُنٛد غۄلام پَزِ بَنُن؟ رۄبہٕ سُنٛد۔ یِتھ پٲٹھۍ سُہ صحابی سوٗزُکھ تٔمِس بادشاہَس نِش، تٔمۍ ووٚننَس پَتہٕ، "تُہۍ کَمہِ خٲطرٕ چھِو آمٕتۍ؟" ووٚننَس، "أسۍ چھِ اللہ تعالیٰ ہَن سوٗزمٕتۍ تاکہِ أسۍ کَڑوکھ بنٛدٕ لُکَن ہِنٛدِ غۄلٲمی منٛز اور تِم بَناووکھ کٔمۍ سٕنٛدۍ؟ اللہ تعالیٰ سٕنٛدۍ بنٛدٕ۔" تۄہہِ سمجھ یِوان؟ اس لیے یہِ شیطان اَسہِ تران فِکرِ۔ گوٚو یہِ شخص چھُ، ییٚلہِ یہِ نفسٲنی خواہشاتن ہُنٛد غۄلام چھُ بنان، أمۍ سُنٛد دِل تہِ چھُ غۄلام بنان، أمۍ سٕنٛز گردن تہِ چھِ آسان طوق لگٲوِتھ، أمۍ سٕنٛز زنٛگن تہِ چھِ آسان ہانکل لگٲوِتھ، لیکن ییٚلہِ یہِ نفسٲنی خواہشاتن ہٕنٛز مخالفت کران چھُ، یہِ چھُ بالکل آزاد گژھان۔ اتٮ۪ن چھُ اکھ شعر لیکھِتھ ونان، رب مستور سبته شهوة فتعرى ستره فانتهك۔ ونان کۭتیاہ چھِ یِم پردن منٛز آسان چھِ، لیکن یعنی تِہنٛدٮ۪ن عٲبن چھُ پردٕ آسان، تِم چھِ آسان شہوتو غۄلام بنٲومٕتۍ، تِہُنٛد سُہ پردٕ چھُ ہٹان اور تِم چھِ رُسوا گژھان۔ چھُنہ اچانک أمِس پردٕ پوٚت اوس ہٹان، چھُ رُسوا گژھان۔ صاحب الشهوة عبد فإذا غلب الشهوة أضحى ملكا۔ ونان شہوتُک غۄلام یُس چھُ آسان، سُہ چھُ آسان غۄلام۔ ییٚلہِ سُہ وۄنۍ پننِس شہوتس پٮ۪ٹھ غلبہٕ لبہِ، سُہ چھُ بنان بادشاہ۔ گوٚو شہوتس پٮ۪ٹھ غلبہٕ لبن وول کیٛاہ چھُ؟ بادشاہ آسان۔ اگر کانٛہہ بادشاہ آسہِ، أمِس آسہِ شراب چانٕچ حٲل، یہِ چھُ حقیٖقتس منٛز کیٛاہ؟ یہِ چھُ غۄلام۔ أمِس چھُنہٕ شراب بغٲر وار یِوان۔ لیکن اگر کانٛہہ لۄکُٹ نفر آسہِ، یہِ آسہِ موٚزوٗر، یہِ آسہِ نہٕ کُنہِ چیٖزُک یہِ نفسٲنی خواہشن ہٕنٛز پیروی کران کِہیٖنۍ، یہِ چھُ بادشاہ۔ یِہوٚے چھُ حقیٖقتس منٛز بادشاہ۔ آوا سمجھ؟ اور 17ہِم ونان، أن مخالفة الهوى تقيم العبد في مقام من لو أقسم على الله لأبره۔ ونان اگر اکھ وٕچھِو، یہِ چھُ زبردست فٲیدٕ۔ اگر اکھ نفر نفسٲنی خواہشاتن ہٕنٛز مخالفت کرِ، کیٛاہ کرِ؟ ونان أمِس چھُ یہِ چیٖز چھُ أمِس بندس تھاوان تتھ مقامس پٮ۪ٹھ۔ اگر یہِ رۄبس متعلق قسم ہاوِ نا کہِ رۄب کرِ فلٲنۍ چیٖز، رۄب چھُ سُہ أمۍ سُنٛد قسم پوٗرٕ کران۔ یہِ چھُ حدیث منٛز آمُت۔ تۄہہِ چھُ بوٗزمُت سُہ حدیث؟ رسول اللہ علیہ الصلوۃ والسلام نِش آو اَکہِ ساتہٕ اکھ شخص اننہٕ، یعنی اکھ یہِ اننہٕ، زٔنۍ اننہٕ۔ تِمن ٲس لڑٲے گٔمٕژ۔ لڑٲے منٛز ٲسۍ تٔمۍ پھٕٹرٲومٕتۍ بیٚیِس دند۔ ٲسۍ نہٕ پھٕٹرٲومٕتۍ؟ وۄنۍ چھُنہ قصاص چھُنہ، تٔمۍ سٕنٛدِ گرِکۍ آے، ووٚنُکھ، ہے، أسۍ دِیو حظ بدلہٕ۔ یہِ چھُ صحیح بُخاریَس منٛز رِوایت، اَسہِ دِیو حظ بدلہٕ۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، ٹھیٖک چھُ، أمِس تہِ چھِ دند پھٕٹراوٕنۍ۔ شریعتس منٛز چھُنہ، أمِس کیٛاہ چھِ پھٕٹراوٕنۍ؟ دند۔ اتٮ۪ن اوس اکھ صحابی، تٔمۍ ووٚن، اللہ تعالیٰ سُنٛد قسم، کِہیٖنۍ پھٕٹن نہٕ دند۔ تٔمۍ ووٚن پننِس۔ رسول اللہ علیہ الصلوۃ والسلام فرموو تٔمِس، ژٕ کیٛاہ چھُکھ یہِ ونان؟ کتاب اللہ القصاص، رۄبہٕ سُنٛد حُکُم چھُ کیٛاہ؟ قصاص چھُ ہیوٚن۔ ژٕ کِتھ کٔنۍ چھُکھ ونان دند پھٕٹن نہٕ کِہیٖنۍ تہِ؟ أمۍ ووٚن نا یِہوٚے۔ ہُم ٲسۍ نا درٛامٕتۍ، یِمن سُہ، یعنی، یہِ حظ آمٕتۍ ٲسۍ بدلہٕ ہٮ۪نہٕ خٲطرٕ، تِم آیہِ نیٚبرٕ پٮ۪ٹھ واپس۔ تِم آیہِ نیٚبرٕ پٮ۪ٹھ، ووٚنُکھ، أسۍ حظ چھِ أمِس معاف کران، اَسہِ چھُنہٕ وۄنۍ بدلہٕ ہیوٚن کِہیٖنۍ تہِ۔ تۄہہِ سمجھ یِوان؟ پتہٕ فرموو رسول اللہ علیہ السلام یِہوٚے، فرمووُکھ، رۄبہٕ سٕنٛدۍ کینٛہہ نیک بنٛدٕ چھِ تِتھۍ آسان، اگر تِم قسم ہاوان رۄبس متعلق، رۄب چھُ تِہُنٛد قسم کیٛاہ کران؟ پوٗرٕ۔ یعنی، اَسہِ منٛز کُس کرِ تہِ؟ سفیان الثوری صٲبس متعلق چھُ آمُت رحمہ اللہس، تَمہِ وقتُک یُس بادشاہ اوس، تٔمۍ ووٚنُن، ہے، ییٚلہِ تہِ سفیان الثوری مِلیو، سُہ ژھٕنۍزیون کیٛاہ کٔرِتھ؟ سُہ کٔرِن سا قتل۔ سفیان الثوری اوس عبداللہ بن مبارک صٲبنِس یَتھ منٛز، تٔمۍ اوس کلہٕ ترٛوومُت، چھُنہ کُنہِ ساتہٕ ترٛاوان کٲنٛسہِ ہِنٛدِ کھۄنہِ منٛز ترٛاوان کلہٕ، تٔمۍ اوس کلہٕ ترٛوومُت۔ اَتہِ ٲسۍ وۄنۍ وَنان، اَتہِ ٲسۍ زَن لُکھ پریشان، أمِس وٕچھن وۄنۍ تہٕ أمِس کیٛاہ ژھٕنن؟ أمِس ژھٕنن قتل کٔرِتھ۔ سفیان الثوریَن کوٚر خانہ کعبہ کِس پردس تھپھ۔ تٔمۍ ووٚنُن، تیٚلہِ چھُس بہٕ ییٚمہِ نِش بری، اگر سُہ یور ژاو۔ یعنی سُہ ہیٚکہِ نہٕ مکہ أژِتھ کِہیٖنۍ تہِ۔ تٔمۍ ووٚن قسم، یعنی یہِ گژھِ نہٕ۔ سُہ موٗد اَڑٕ وَتے، سُہ بادشاہ۔ یُس حظ تَمہِ ساتہٕ أمیٖر اوس، زیوٗٹھ، ییٚمۍ حُکُم لگوو کہِ یہِ ژھٕنِن سا قتل کٔرِتھ۔ تۄہہِ سمجھ، رۄب چھُ عزت تھاوان پنٕنٮ۪ن نیک بندن۔ ٹھیٖک چھا؟ اَسہِ منٛز، یعنی کانٛہہ ما وَنہِ، وۄنۍ اَسہِ منٛز ہیٚکا قسم، اللہ تعالیٰ سُنٛد قسم روٗد پیٚیہِ وٕنی۔ ٹھیٖک چھا؟ یہِ ما گژھِ؟ یہِ گژھِ نہٕ کَرُن کینٛہہ، لیکن تہِ چھِ سۄے حالت آسان کُنہِ ساتہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے أسۍ تھاوو پننہِ جایہِ اُمید، لیکن یہِ تھٲیزیو تُہۍ یاد، مثال کانٛہہ چھُنہ کٲنٛسہِ وَنان، ییٚتہِ پیوٚو مےٚ اکھ چیٖز یاد ایٚکسٹرا، کانٛہہ چھُ وَنان کٲنٛسہِ، "آز بیٚیہِ ییٚتھۍ، آز بیٚیہِ ییٚتھۍ۔" تہٕ أمِس کیٛاہ پَزِ بِہُن؟ أمِس پَزِ نہٕ بِہُن۔ یعنی اگر بِہُن آسٮ۪س، بیٚہہِ، اگر نہٕ بِہُن آسٮ۪س، یہِ بیٚہہِ نہٕ۔ لیکن اگر تٔمۍ أمِس قسم تھوٚو، قسم پَزِ نہٕ سۭتی، سۭتی ٲسۍزیو نہٕ قسم تھاوان کینٛہہ۔ مطلب، کانٛہہ، بہٕ وَنو تۄہہِ، آز بِہزیو ییٚتھۍ راتَس، تُہۍ ؤنِو نہ، بہٕ وَنو، اللہ تعالیٰ سُنٛد قسم، ژٕ بیٚہکھ ییٚتھۍ آز راتَس۔ أسۍ چھِنہ کٲنٛسہِ قسم تھاوان، رۄب سُنٛد قسم چھُ، تِتھ پٲٹھۍ چھُنہٕ آسان وَنُن کینٛہہ، وَنُن چھُ اللہ تعالیٰ سُنٛد قسم، ژٕ بیٚہکھ۔ رسول اللہ علیہ السلام فرمو، مُسلمان سٕنٛدِس قسمس گژھِ عزت تھاوُن، وۄنۍ گژھِ پتہٕ کیٛاہ تتہِ بِہُن۔ یہِ چھُ حدیث منٛز آمُت۔ چھُنہ کانٛہہ کُنہِ ساتہٕ وَنان، گوٚو تَوَے گژھِ نہٕ یہِ فوراً کَرُن کانٛہہ مجبوٗر، اگر مےٚ وَنہِ کانٛہہ سُہ سۭتی قسم، پَتہٕ چھُ وَنان اِنسان، وۄنۍ کیٛاہ کَرو؟ گوٚو سُہ تَوَے گژھِ نہٕ سۭتی وَنُن کینٛہہ، رۄبہٕ سُنٛد قسم چھُ یہِ نہ ییٚتہِ بیٚہہ، کیٛازِ ہورٕ چھُ حدیث، تیٚلہِ چھُ یہِ حدیثَس پَتہٕ کیٛاہ کَران؟ مُخالفت کَران۔ گوٚو یہِ گوٚژھ نہٕ اَتھ پٮ۪ٹھ اُبھارُن۔ گوٚو یہِ توٚر اَتٮ۪ن اَسہِ فِکرِ، مےٚ ووٚنمو تۄہہِ، یعنی أمِس کیٛاہ چھُ؟ أمِس چھُ رۄب کَران تَتھ مقامَس پٮ۪ٹھ فائز، اگر یہِ کُنہِ ساتہٕ قسم ہاوِ رۄبَس مُتعلِق، رۄب چھُ أمۍ سُنٛد قسم پوٗرٕ۔ فَيَقْضِي لَهُ مِنَ الْحَوَائِجِ أَضْعَافَ أَضْعَافِ مَا فَاتَهُ مِنْ هَوَاهُ۔ رۄب چھُ أمِس تِم حاجت پوٗرٕ کران، یِم تَمیُک ملٹِپل ٹایمٕز آسان چھِ، یِم أمِس نفسٲنی خواہشات گٔے نا فوت، أمۍ ہیٚچ نہٕ تِم پوٗرٕ کٔرِتھ۔ رۄب چھُ أمِس کیٛاہ دۄگنہٕ ژۄگنہٕ واریاہ گۄنہٕ کران عطا تَمہِ بدلہٕ۔ ٹھیٖک چھا؟ اچھا، فَهُوَ كَمَنْ، وٕچھِو تُہۍ أمِس کیٛاہ چھِ گژھان حٲصِل۔ اگر تۄہہِ، اَمہِ پتہٕ پَرو أسۍ یہِ۔ اگر تۄہہِ منٛز کانٛہہ آسہِ، ہُہ چھُنہ آسان، جانور چھِنہ کران، مٮ۪نٛگن چھِنہ کران کَٹھ، تِم لۄکٕٹۍ لۄکٕٹۍ مٮ۪نٛگن پھٔلۍ چھِنہ آسان، وٕچھمُت چھُو تُہۍ، ؤنِو تہِ کیٛاہ گوٚو؟ وٕچھمُت چھُو نا؟ نیٚبرٕ کَنہِ تِم چھِ آسان پَتہٕ ہوٚکھمٕتۍ، تۄہہِ منٛز تُل زَن کٲنٛسہِ یِہوٚے اَتھَس کٮ۪تھ۔ ٹھیٖک چھُ، تۄہہِ ووٚنوُ کٲنٛسہِ نفرَن، "ہے، مٮ۪نٛگُن دِکھ نا یوٗرۍ، بہٕ دِمَے سۄنہٕ سُنٛد پونٛڈ اَمہِ بدلہٕ۔" تُہۍ کیٛاہ ؤنِو؟ اَتھ منٛز چھا گاٹہٕ اَتھ سودہَس منٛز؟ ما چھَس تہِ ؤنِو تُہۍ، یہِ کیٛاہ چھُ؟ اچھا، بدل ایگزامپل دِمو، لیز چھِ أمِس سۭتۍ، أمِس وَنہٕ بہٕ، "یہِ لیز دِ یوٗرۍ، بہٕ دِمَے 10,000 رۄپیہِ۔" یہِ کیٛاہ، یہِ سونٛچا اَتھ مُتعلِق؟ اگر وۄنۍ أمِس اوس ہُہ شکی مِزاج، وۄنۍ اَتھ لیزَس منٛز ما چھُ کینٛہہ سۄنہٕ سٕنٛز چیٖٹھۍ أنٛدرٕ، یہِ کَڑِ سۄے اَمہِ منٛز۔ چھُنا؟ گوٚو نارملی کیٛاہ وَنو أسۍ؟ یہِ چھُ نۄقصان، یہِ سونٛچا، یہِ وَنہِ گۄڈٕ کَرٕ بہٕ گَرِکٮ۪ن فون، 10,000 رۄپیہِ رَٹا بہٕ یَتھ، یہِ وَنہِ دِیِو 10,000 تہٕ یہِ گوٚو تۄہہِ۔ بلکہِ یہِ دی باقٕے لیز کُرکُرے تہِ اگر أمِس آسَن، تِم تہِ کیٛاہ دِیہِ؟ دِیہِ نا مے؟ اس لیے وٕچھِو تُہۍ وۄنۍ۔ وٕچھِو، ایگزامپل گژھِ وَنان۔ وَنان، یُس یہِ شخص چھُنہ آسان، ییٚمۍ شہوت ترٛٲو، رۄب چھُ أمِس تیٖتیٛاہ حاجت پوٗرٕ کران۔ وَنان، فَهُوَ كَمَنْ رَغِبَ عَنْ بَعْرَةٍ فَأُعْطِيَ عِوَضَهَا دُرَّةً۔ وَنان، یہِ گوٚو تٔمِس شخص سٕنٛدۍ پٲٹھۍ، یُس یہِ لۄکُٹ مٮ۪نٛگَر پھوٚل اوس نا، وَنان، أمۍ ووٚن، مےٚ چھُنہٕ یہِ ضوٚرَتھ کِہیٖنۍ، أمِس آو اَمہِ بدلہٕ موتی دِنہٕ، ہیٖرٕ دِنہٕ، ڈایمنٛڈ آو أمِس دِنہٕ۔ چھُنہ؟ وَنان، تِتھَے پٲٹھۍ چھُ یہِ، یُس نفسٲنی خواہشات ترٛاوان چھُ، اَمہِ ذٔریعہٕ چھُ أمِس اللہ تعالیٰ تیوٗتاہ انعام عطا کران۔ اچھا، ومتبع الهوى يفوته من مصالحه العاجلة والآجلة والعيش الهنيء ما لا نسبة لما ظفر به من هواه البتة۔ وَنان، یُس وۄنۍ نفسٲنی خواہشاتن ہُنٛد پیروی کرن وول چھُ آسان، أمِس گٔے تِم رٕژر فوت، دُنیاہس منٛز یِم أمِس رٕژر گژھن حٲصِل، ٲخرتس منٛز گژھٮ۪س، بہتریٖن زندگی گژھٮ۪س حٲصِل، سُہ گوٚو أمِس تیوٗتاہ فوت، یہِ أمِس حٲصِل گوٚو، سُہ چھُنہٕ تتھ نِش کِہیٖنۍ۔ یہِ أمِس لذت گٔے حٲصِل، تتھ چھُنہٕ ہُتھ نِش کٕہٕنۍ تہِ مُقابلہٕ، یہِ أمِس فوت گوٚو، یہِ أمِس روو۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ اتٮ۪ن گژھان۔ فتأمل انبساط ید یوسف الصدیق، یوسف صدیق، وٕچھ سا، کر سا غور و فکر یوسف علیہ الصلوۃ والسلام سٕنٛزِ زندگی پٮ۪ٹھ۔ تِمن کوٗتاہ کُشادٕ اَتھٕ کوٚر اللہ تعالیٰ ہن عطا، ولسانہ وقدمہ ونفسہ۔ تِمن کۭژاہ نفسس منٛز گٔے کُشادگی، تِہنٛدٮ۪ن قدمن منٛز کۭژاہ کُشادگی گٔے، تِمن کوٗتاہ دسترس کوٚر اللہ تعالیٰ ہن عطا۔ کٔمِس؟ یوسف علیہ الصلوۃ والسلامس۔ بعد خروجہ من السجن، ییٚلہِ تِم جیلہٕ منٛزٕ درٛایہِ۔ کیٛازِ؟ لما قبض نفسہ عن الحرام، ییٚلہِ تِمو پنُن نفس رُکوو کمہِ نِش؟ حرام نِش۔ ییٚلہِ تٔمۍ عزیزِ مصر سٕنٛدِ خاندارنہِ تِمن حرامس کُن دعوت دِژے، تٔمۍ کیٛاہ ووٚن؟ معاذ اللہ، بہٕ چھُس رۄبہٕ سُنٛد پناہ منٛگان، بہٕ گژھٕ نہٕ اتھ کامہِ منٛز۔ آو سمجھ؟ رۄبن کیٛاہ کوٚر تِمن عطا؟ نظر تہٕ بجر، حکوٗمت کٔرنس عطا یوسف علیہ الصلوۃ والسلامس۔ تۄہہِ سمجھ یِوان؟ گوٚو یِہوٚے چھُ۔ ییٚلہِ اکھ انسان نفسٲنی خواہشات ترٛاوِ، اللہ تعالیٰ کرِ أمِس تھزر تہٕ بجر عطا۔ گوٚو یہِ گوٚو 37ہِم۔ 38ہِم ونان، ان مخالفة الهوى توجب شرف الدنيا وشرف الآخرة۔ ونان، نفسٲنی خواہشاتن ہٕنٛز مخالفت چھِ أمِس واجب بناوان دُنیاہس منٛز تہِ شرف، تھزر تہٕ بجر، اور ٲخرتس منٛز تہِ۔ وعز الظاهر وعز الباطن۔ ظاہری طور پر تہِ چھُ أمِس غلبہٕ گژھان حٲصِل اور اندروٗنی طور پر، دِل اندروٗنی طور پر تہِ چھُ أمِس غلبہٕ گژھان۔ ومتابعته تضع العبد في الدنيا والآخرة۔ نفسٲنی خواہشاتن ہٕنٛز پیروی چھُ أمِس پست کران، أمِس بندس، دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ وتذله في الظاهر والباطن۔ أمِس چھُ یہِ ظاہرس منٛز تہِ ذلتس منٛز تراوان اور باطنس منٛز تہِ۔ وإذا جمع الله الناس في صعيد واحد۔ ییٚلہِ اللہ تعالیٰ کرِ نا سارنٕے أکسٕے مٲدانس منٛز جمع قیامتُک دۄہ، تتہِ کۭتیاہ لُکھ آسن؟ ییٖتیٛاہ تہِ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ آیہِ آز تام، یعنی قیامتس تام، تِم سٲری آسن نا تٔتھی۔ ییٚتہِ چھُ کٲنٛسہِ نفرس اگر تۄہے منٛز کرون کانٛہہ کھڑا، مطلب، ونو کہِ یہِ ہسا چھِ بڑٕ قٲبِل، ہاں، أمِس کٔرِو تعریٖف، أمِس کوٗتاہ خۄش گژھِ؟ أمِس یی نہٕ 7 دۄہن خوشی سۭتۍ کیٛاہ نِندرٕے کہِ بہٕ کٔرہس مسجد منٛز کھڑا، یِمن ییٖتہن نفرن تہِ۔ ییٚتہِ کۭتیاہ نفر چھِ، کٔژ تام؟ قیامتُک دۄہ ییٚلہِ کٲنٛسہِ کھڑا کرن، پتہٕ کرن تٔمِس عزت افزٲیی۔ سۄ کیٛاہ عزت افزٲیی؟ یہِ چھُ آسان بیٚیہِ کٔژن تام گٲنٛٹن، تتہِ آسہِ 50,000 ؤرین برابر چھُ قیامتُک دۄہ۔ اچھا، نادى مناد، ٹھیٖک چھا؟ اکھ ندا کرن وول کرِ کیٛاہ؟ ندا۔ ليعلمن أهل الجمع، ونان یِم ہسا ییٚتٮ۪ن جمع چھِ، تِم زٲنِن سا، من أهل الكرم اليوم۔ ٹھیٖک چھا؟ یعنی آز کم چھِ کرمہٕ وٲلۍ، کم چھِ عزت وٲلۍ أزکہِ دۄہ۔ اکھ منٹ۔ کیٛاہ؟ ليعلم أهل الجمع من أهل الكرم اليوم۔ ألا ليقم المتقون۔ ٹھیٖک چھا؟ یعنی اللہ تعالیٰ، یعنی ندا کرن وول کرِ ندا کہِ آز لٔگِن سا سارنٕے پتہ کہِ کم چھِ کرمہٕ وٲلۍ، کمن یی عزت افزٲیی کرنہٕ۔ پتہٕ یی فرماونہٕ، ؤتھِو سا، کھڑا گٔژھِن سا متقی۔ کھڑا گٔژھِن کم؟ متقی لوٗکھ۔ فيقومون إلى محل الكرامة۔ تِم گژھن کھڑا، تِم گژھن کرامت چہِ جایہِ، عزت افزٲیی ہٕنٛزِ جایہِ کیٛاہ گژھن تِم؟ کھڑا۔ پتہٕ، وأتباع الهوى ناكسو رؤوسهم۔ ونان یِم نفسٲنی خواہشاتن ہٕنٛدۍ پیروی آسن نہ کران، تِہنٛدۍ کلہٕ آسن بۄن، في الموقف۔ اتھ کتٮ۪ن؟ اتھ موقفس منٛز، ییٚتٮ۪ن تِم کھڑا آسن میدانِ محشرس منٛز، في حر الهوى۔ کتھ منٛز؟ نفسٲنی خواہشاتن ہٕنٛز گرمی آسہِ تِمن وٕنکیٚس ٲخرتس منٛز۔ وعرقه، تمیُک عٲرق آسہِ تِمن آمُت۔ وألمه، تمِچ تکلیف آسہِ تِمن۔ وأولئك في ظل العرش، اور ہُم آسن کتھ منٛز؟ عرشہِ کِس سایس تل۔ چھُنہ؟ ہُم آسن کتہِ؟ تۄہہِ چھُنہ پتہ قیامتُک دۄہ آسہِ ہر کانٛہہ پننِس عٲرقس منٛز ڈُبیومُت۔ تیوٗتاہ عٲرق آسہِ ہر کٲنٛسہِ شخصس، کانٛہہ آسہِ گۄڈن تام، کانٛہہ آسہِ کۄٹھٮ۪ن تام، کانٛہہ آسہِ کلس تام۔ کمہِ وجہ سۭتۍ؟ یہِ تٔمۍ دُنیاہس منٛز نافرمٲنی آسن کٔرمٕژ۔ گوٚو نفسٲنی خواہشاتن ہٕنٛدۍ یِم غۄلام آسن، تِہنٛدۍ کلہٕ آسن جُکِتھ اور ہُم آسن عرشہِ کِس سایس۔ یہِ کۭژاہ عزت افزٲیی چھِ؟ یہِ کٔمِس گژھِ حٲصِل یُس نہٕ نفسٲنی خواہشاتن ہٕنٛز پیروی آسہِ کران کِہیٖنۍ؟ اور 39ہِم، تۄہہِ چھُنا بوٗزمُت ہُہ حدیث، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ ستن شخصن دی رۄب تتھ پننِس سایس تل جاے، عرشہِ کِس سایس تل جاے، ییٚمہِ دۄہ نہٕ تمہِ سایہِ بغٲر بیٚیہِ کانٛہہ سایہِ آسہِ۔ تۄہہِ چھُ پتہ آفتاب کوٗتاہ نزدیٖک آسہِ؟ 1 میٖل۔ کوٗتاہ؟ یعنی 1.6 کِلوٗمیٖٹر چھُنا، یعنی تیُتھُے آسہِ آفتاب۔ آفتاب کوٗتاہ دوٗر چھُ آز؟ کرورو بدی کِلوٗمیٖٹر۔ گرم کوٗتاہ چھُ گژھان؟ ییٚلہِ وۄنۍ آفتاب 1 میٖلس برابر آسہِ، تژر کوٗتاہ آسہِ؟ اور ہر کانٛہہ آسہِ پننٮ۪ن گۄناہن ہٕنٛدِس ذٔریعہٕ کیٛاہ؟ عٲرقس منٛز ڈُبیومُت۔ اور امہِ دۄہ کیٛاہ کرِ؟ اللہ تعالیٰ کرِ ستن شخصن امہِ ساتہٕ سایس تل جاے، ییٚمہِ دۄہ نہٕ تمہِ سایہِ بغٲر بیٚیہِ کانٛہہ سایہِ آسہِ۔ تِم ستوے شخص چھِ، ییٚلہِ أسۍ تِمن پٮ۪ٹھ غور و فکر کرو نا، تِم چھِ ستوے شخص، تِم ٲسۍ نفسٲنی خواہشاتن ہٕنٛز پیروی کران، تِم ٲسۍ کران نفسٲنی خواہشاتن مخالفت۔ تی کرِ وۄنۍ ابن القیم صٲب لاسٹُک پوینٹ ذکر۔ ونان، أنك إذا تأملت السبعة الذين يظلهم الله عز وجل في ظل عرشه يوم لا ظل إلا ظله وجدتهم إنما نالوا ذلك الظل بمخالفة الهوى۔ ونان ییٚلہِ ژٕ تِمن ستن پٮ۪ٹھ غور و فکر کرکھ، یِمن اللہ تعالیٰ پننِس عرشہِ کِس سایس تل تھاوِ تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تٔمۍ سٕنٛدِ تمہِ سایہِ بغٲر کٕہٕنۍ تہِ سایہِ آسہِ، ژٕ لبکھ کہِ تِم کیٛاہ ٲسن؟ تِمو کوٚر سُہ حٲصِل کمہِ ذٔریعہٕ؟ تِمو ٲس کٔرمٕژ نفسٲنی خواہشاتن ہٕنٛز کیٛاہ؟ مخالفت۔ فإن، وٕچھِو، تتھ منٛز چھِ ستھ شخص آمٕتۍ، یہِ کرِ وۄنۍ ذکر۔ فإن الإمام المسلط القادر لا يتمكن من العدل إلا بمخالفة الهوى، مخالفة هواه۔ کیٛازِ یُس امام اوس، گۄڈٕنیُک چھُ تتھ منٛز حکمران۔ یُس حکمران چھُ، تٔمِس چھِ قدرت، سُہ ہیٚکہِ ظُلم تہِ کٔرِتھ۔ تٔمۍ کوٚر نہٕ عدل سوائے ییٖتِس کالس نہٕ گۄڈٕ تٔمۍ نفسٲنی خواہشاتن ہٕنٛز کیٛاہ کٔر؟ نافرمٲنی کٔر۔ نتہٕ ما نفسٲنی خواہشات ونہٕ ہن تٔمِس کر ظُلم، تٔمۍ کٔر نفسٲنی خواہشاتن ہٕنٛز نافرمٲنی، تٔمۍ کیٛاہ کوٚر؟ عدل۔ گوٚو أمۍ تہِ کٔر نفسٲنی خواہشاتن ہٕنٛز مخالفت۔ پتہٕ ونان، والشاب المؤثر لعبادة الله على داعي شبابه لولا مخالفة هواه لم يقدر على ذلك۔ اور سُہ نوجوان ییٚمۍ رۄبہٕ سٕنٛدِس عبادتس دِژ ترجیح پننِس نوجوٲنی پٮ۪ٹھ، نوجوٲنی ٲس تٔمِس ونان کر انجوائے، لیکن تٔمۍ کتھ دِژ ترجیح؟ رۄبہٕ سٕنٛدِس عبادتس۔ سُہ تہِ ہیٚکہِ ہا نہٕ یہِ کٔرِتھ اگر نہٕ سُہ پننٮ۪ن نفسٲنی خواہشاتن مخالفت کرِ ہا۔ گوٚو دوٚیِم، یہِ چھُ دوٚیِم شخص تتھ منٛز۔ اچھا، والرجل الذي قلبه معلق بالمساجد۔ اور ترٛیٚیِم شخص ییٚمِس دِل چھُ لٹکِتھ کمن سۭتۍ؟ مسجدنٕے سۭتۍ۔ سُہ چھُ ونان، بہٕ کر گژھٕ بیٛاکھ نٮ۪ماز پرنہٕ خٲطرٕ۔ إنما حمله على ذلك مخالفة الهوى الداعي له إلى أماكن اللذات۔ أمۍ تہِ کِتھ پٲٹھۍ کوٚر یہِ حٲصِل؟ نفسٲنی خواہشاتن مخالفت ذٔریعہٕ۔ نفسٲنی خواہشات ٲسۍ أمِس ونان، گژھ لذت چٮ۪ن جاین، گژھ مارکیٹس منٛز، گژھ فلٲنۍ جایہِ گٮ۪وُن بوزُن، لیکن یہِ کوکُن اوس جُڑِتھ؟ مسجد سۭتۍ۔ گوٚو، أمۍ تہِ کپٲرۍ کوٚر یہِ حٲصِل؟ نفسٲنی خواہشاتن ہٕنٛز مخالفت ذٔریعہٕ۔ والمتصدق، ژوٗرِم، ییٚمۍ صدقہٕ کوٚر، المخفي لصدقته عن شماله، سُہ اوس دٔچھنہِ اَتھٕ صدقہٕ کران، کھوورِس اَتھس ٲس نہٕ پتہ لگان، تیوٗتاہ اوس سُہ چھُپاوان۔ لولا قهره لهواه لم يقدر على ذلك۔ اگر نہٕ سُہ تہِ نفسٲنی خواہشاتن پٮ۪ٹھ غلبہٕ لبہِ ہا، سُہ تہِ ہیٚکہِ ہا نہٕ یہِ کٔرِتھ۔ أسۍ اگر کانٛہہ چیٖز کران، أسۍ چھِ ونان لُکن گٔژھ کیٛاہ لگٕنۍ پتہ، تٔمِس اوس نفسٲنی خواہشاتن پٮ۪ٹھ غلبہٕ، تٔمۍ تہِ ہیوٚک یہِ اتے کٔرِتھ۔ تۄہہِ سمجھ یِوان؟ والذي دعته المرأة الجميلة الشريفة فخاف الله عز وجل وخالف هواه۔ اور سُہ شخص ییٚمِس تٔمۍ خوٗبصوٗرت زنہِ دعوت دِژ پانس کُن، ہاں، شرفہٕ واجنہِ زنہِ، سُہ کھوٗژ، تٔمۍ ووٚنُس، بہٕ چھُسے اللہ تعالیٰ ہس کھوژان۔ ٹھیٖک چھا؟ تٔمِس تہِ کیٛاہ اوس؟ تٔمۍ تہِ کیٛاہ کوٚر؟ نفس اوس تٔمِس وَنان، "کر یہِ چیٖز۔" تٔمۍ کیٛاہ کوٚر؟ تٔمۍ کوٚر نہٕ، تٔمۍ کٔر اَتھ مُخالفت، تٔمۍ تہِ کوٚر یہِ۔ اچھا، پتہٕ کیٛاہ چھُ بیٛاکھ؟ والذي ذكر الله عز وجل خاليا۔ اور سُہ شخص ییٚمۍ رۄبہٕ سُنٛد ذِکر کوٚر، خٲلی ذِکر رۄبہٕ سُنٛد، سُہ اوس کُنُے زوٚن، تٔمِس اوس نہٕ کانٛہہ وٕچھان تَمہِ ساتہٕ کِہیٖنۍ۔ ففاضت عيناه من خشيته، تٔمۍ سٕنٛدیو أچھو منٛز ژوٚل اوٚش نیٖرِتھ رۄبہٕ سٕنٛدِ خشیت سۭتۍ۔ إنما أوصله إلى ذلك مخالفة هواه۔ تۄہہِ سمجھ یِوان؟ یہِ کٔمۍ واتنوو اوٚتَن تام؟ أمۍ تہِ کٔر پننٮ۪ن نفسٲنی خواہشاتن ہٕنٛز نافرمٲنی، تیٚلے ہیوٚک أمۍ کیٛاہ کٔرِتھ؟ تیٚلے اوس أمِس أچھو منٛز رۄبہٕ سٕنٛدِ خوفہٕ سۭتۍ اوٚش ژلان نیٖرِتھ۔ گٔے نا یِم ستوَے شخص؟ گوٚو یِمو ستوَے شخص یِم چھِ، یِمن گوٚو عرشُک سایہِ تیٚلے حٲصِل، ییٚلہِ یِمو پننٮ۪ن نفسٲنی خواہشاتن ہٕنٛز کیٛاہ مُخالفت کٔر۔ اچھا، ونان، فلم يكن لحر الموقف وعرقه وشدته سبيل عليهم يوم القيامة۔ ونان، یُس یہِ قیامتُک دۄہُک تژر چھُ، یُس یہِ قیامتُک دۄہُک ٲرکھ چھُ، ہاں، تتھ نسا کیٛاہ، یعنی یُس تمِچ شدت چھِ، سۄ نسا گٔے نہٕ تتھ، تتھ ٲس نہٕ کٕہٕنۍ تہِ وتھ یِمن پٮ۪ٹھ قیامتُک دۄہ۔ یِمن ووت نہٕ سُہ تکلیف کِہیٖنۍ تہِ۔ وأصحاب الهوى قد بلغ منهم الحر والعرق كل مبلغ۔ اور یِم نفسٲنی خواہشات وٲلۍ نفر ٲسۍ، تِمن اوس یہِ تژر اور یہِ ٲرکھ ہر جایہِ ووتمُت، تٔمۍ واتنوو یِمن تکلیف۔ وهم ينتظرون بعد هذا دخول سجن الهوى۔ اور امہِ پتہٕ ٲسۍ تِم کران، پیاران کہِ اسہِ کرن وۄنۍ کتھ؟ اتھ قٲد خانس منٛز، جہنمس منٛز دٲخل، یُس نفسٲنی خواہشاتن ہٕنٛز پیروی کرن والٮ۪ن ہُنٛد ٹھِکانہٕ چھُ۔ فالله سبحانه وتعالى المسؤول، ونان اللہ تعالیٰ ہس چھُ یِوان منٛگنہٕ، أن يعيذنا من أهواء نفوسنا الأمارة۔ أسۍ چھِ رۄبس منٛگان کہِ رۄب بچٲوِن اسہِ پننیو نفسٲنی خواہشاتو نِش۔ بالسوء، یعنی یِم ہسا سون نفس دِوان چھُ بُرٲیی ہُنٛد حُکُم، تمہِ نِش بچٲوِن اسہِ۔ وأن يجعلنا هوانا تبعا لما يحبه ويرضاه۔ سٲنۍ نفسٲنی خواہشات یِم چھِ، تِم بنٲوِن تابع اللہ تعالیٰ تٔتھۍ، یتھ سۭتۍ تٔمِس محبت چھُ اور یُس سُہ پسند کران چھُ۔ إنه على كل شيء قدير وبالإجابة جدير۔ سُہ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ قدرت تھاوان اور بیٚیہِ چھُ سُہ اجابت، دُعاہن ہٕنٛدِ قبولیتُک حق تھاوان۔ اللہ تعالیٰ دِیِن اَسہِ یہِ سٲری چیٖز سمجھنُک توفیق اور اللہ تعالیٰ دِیِن اَسہِ نفسٲنی، یِم یہِ بُرٕ نفسٲنی خواہشات چھِ آسان، اللہ تعالیٰ دِیِن اَسہِ اَمہِ نِش بچنُک توفیق۔ اللہ تعالیٰ دِیِن اَسہِ یِم تہِ یَتھ، گۄڈٕ کٔرِو حظ شور کٔرِو بنٛد۔ یِم تہِ یَتھ ماڈٲرٕن دورس منٛز أسۍ وٕچھان چھِ، یُس اَسہِ یِم لذات چھِ اور شہوات چھِ، یِم اَسہِ پانَس کُن کھیٖنچان چھِ، اللہ تعالیٰ دِیِن اَسہِ تَمہِ نِش بچنُک توفیق۔ اللہ تعالیٰ تھٲیِن اَسہِ شیطان سٕنٛدِ شرٕ نِش محفوٗظ۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہَن مغفرت، سانٮ۪ن گَرِکٮ۪ن ہٕنٛدٮ۪ن گۄنہَن کٔرِن مغفرت۔ اللہ تعالیٰ کٔرِن اَسہِ ہدایت عطا، اَسہِ کٔرِن اللہ تعالیٰ جنت الفردوس عطا، جہنم نِش دِیِن اللہ تعالیٰ نجات، اَسہِ کٔرِن اللہ تعالیٰ ہَس منٛگو دُعا، رۄبا، اَسہِ کٔرۍ زِ نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت نصیب۔ رۄبا، اَسہِ دِ قرآن و سُنت سمجھنُک توفیق۔ رۄبا، تَتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ رۄبا، اَسہِ دِ نبی صلی اللہ علیہ وسلم سۭتۍ محبت کرنُک توفیق۔ رۄبا، صحابن سۭتۍ دِ محبت کرنُک توفیق۔ رۄبا، اَسہِ کر شرم و حیا واجٮ۪ن زندگی عطا۔ یِم تہِ اَسہِ منٛز سانٮ۪ن زندگین منٛز گندگی ژامژٕ چھِ، رۄبا، تِمو نِش دِ اَسہِ بچنُک توفیق۔ تِم سارے گندگی کر اَسہِ نِش دوٗر۔ رۄبا، اَسہِ دِ پاک دامن زندگی اختیار کرنُک توفیق۔ رۄبا، یِمن امتحان یِمن چھُ، رۄبا، تِم کرُکھ کامیاب۔ رۄبا، یِم رشتہٕ خٲطرٕ وٕنکیٚس تگ و دو کران چھِ، رۄبا، بہتریٖن جورٕ کرُکھ عطا۔ رۄبا، یِمن نکاح کٔرِتھ چھِ، رۄبا، تِمن دِ ماے محبت سان روزنُک توفیق۔ رۄبا، یِم سٲنۍ اولاد چھِ، تِمن کر ہدایت عطا۔ رۄبا، یِم بے اولاد چھِ، اولاد صالح کرُکھ عطا۔ رۄبا، اَسہِ سارنٕے کر خٲر عطا۔ رۄبا، اَسہِ تھاو تمام شرو نِش محفوٗظ۔ رۄبا، اَسہِ سارنٕے کٔرۍ زِ مغفرت عطا۔ رۄبا، اَسہِ سارنٕے کٔرۍ زِ جنت الفردوس عطا۔ رۄبا، شیطان سٕنٛدِ شرٕ نِش تھاو محفوٗظ۔ رۄبا، مُسلمان کر پنُن مدد عطا۔ اے اللہ، پنٕنۍ نصرت کرُکھ عطا۔ رۄبا، اَسہِ کر علم نافع عطا۔ رۄبا، اَسہِ دِ عمل صالح کرنُک توفیق۔ آمين يا رب العالمين. أقول هذا وأستغفر الله لي ولكم.